اور سٔتِم چھُ تران فِکرِ، سٔتِم فٲیدٕ ونان، الرحمة بالخلق من صفات العلماء۔ ونان لُکن سۭتۍ یا تمام مخلوٗقن سۭتۍ رحمتُک معاملہٕ کرُن، یہِ چھُ آسان علماہن ہُنٛد صفت۔ ہُہ اوس عبادت گُزار، تٔمِس اوس نہٕ علم، ہُہ آو تٔمِس ووٚنُس، "مےٚ حظ کٔرۍ مٕتۍ 99 قتل، مےٚ چھا کینٛہہ توبہٕ؟" ووٚنُس، "نہ کِہیٖنۍ۔" سیوٚدُے بیٚیہِ سختی سان، توتہِ وَنہِ حظ اَمہِ پتہٕ بیٚیہِ زٕ ترٛےٚ لفظ، نہ، سختی سان۔ لیکن ییٚلہِ یہِ عٲلمس نِش گوٚو، تٔمۍ کیٛاہ ووٚننس؟ آ، کیٛازِ؟ اکھ ووٚنُس، "گژھی۔ آ، ژےٚ چھُے توبہٕ۔" بیٚیہِ کیٛاہ ووٚننس؟ "ژےٚ تہٕ توبس درمیان کُس چیٖز گژھِ حٲیِل؟" یہِ ووٚننس یِتھَے پٲٹھۍ، "ژےٚ تہٕ توبس درمیان کیٛاہ گژھِ حٲیِل؟" یعنی کِہیٖنۍ گژھِ نہٕ۔ پتہٕ کیٛاہ ووٚننس؟ ووٚنُس، "ژٕ گژھ فلٲنۍ علاقس منٛز، تتہِ چھِ عبادت گُزار شخص، تِمن سۭتۍ کر رۄبس عبادت، واپس یی زِ۔" وٕچھِو کوٗتاہ زیٖٹھ کتھ کٔر أمۍ۔ گوٚو، علماء چھِ آسان ساروی کھۄتہٕ رحمتُک معاملہٕ کرن وٲلۍ مخلوٗقس سۭتۍ۔ کیٛازِ؟ رحمت للعالمین ٲسۍ نا محمد رسول اللہ صلی اللہ علیہ وسلم۔ علماء چھِ تٔمۍ سٕے پیغمبر سٕنٛدۍ وارث۔ علماہن گژھِ رحمت منٛز تہِ أڑہن آسٕنۍ مِلیمٕژ، گژھِ نا آسٕنۍ؟ کیٛازِ وارث یُس آسان چھُ، تٔمِس چھُ پننِس مورث سٕنٛدِ منٛز سٲری حصہٕ مِلان۔ یعنی اگر کانٛہہ گُزران چھُ گرس منٛز، أمۍ آسن ہوٚکھ زٔمیٖن، یعنی خۄشِک زٔمیٖن ترٛوومُت 10 کنال، ٲبی زٔمیٖن ترٛٲومٕتۍ 10 کنال، ہاں، مکان زٕ ترٛےٚ ترٛٲومٕتۍ، یِم أمِس وارث آسن، تِمن ترِ نا ہر کُنہِ منٛز حصہٕ؟ یِتھے پٲٹھۍ پیغمبر صٲب صلی اللہ علیہ وسلم ٲسۍ رحمت للعالمین۔ یِم علماء آسن، تِمن منٛز تہِ گژھِ یہِ رحمتُک حصہٕ آسُن مِلیومُت۔ تِم تہِ گژھن مخلوٗقس سۭتۍ کیٛاہ آسٕنۍ؟ رحم کرن وٲلۍ آسٕنۍ۔ یہِ چھُ اَتٮ۪ن اَسہِ تران فِکرِ۔ یعنی أمۍ کیٛاہ کوٚر أمِس؟ أمۍ کوٚر أمِس رحمتُک معاملہٕ۔ یِتھ پٲٹھۍ رسول اللہ علیہ الصلوۃ والسلام نِش آو اکھ شخص، اکھ نوجوان، تٔمۍ ووٚن، "یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو بدکٲری ہُنٛد اجازت۔" ییٚتہِ اگر کٲنٛسہِ مولوی صٲبَس گژھِ کانٛہہ کھڑا، تٔمِس سُہ آسہِ لُکو پومُت تٔتھی، تٔمِس کَتہِ دِن پوٚتُس جواب تہِ بوز؟ چھا؟ أسۍ چھِنہ اَمے اعتبار کران، ہے، گۄڈٕ چھِنہ أسۍ وٕچھُن أمِس کیٛاہ پرابلم چھِ۔ رسول اللہ علیہ الصلوۃ والسلام اوٚن سُہ برونٛٹھ کُن، فرموہَس، "ژٕ چھُکھ پسنٛد کران کہِ چانہِ ماجہِ سۭتۍ یی یُتھ چیٖز کرنہٕ؟" تٔمۍ ووٚن، "نہ حظ۔" فرمووُس، "باقٕے تہِ چھِنہٕ کران پسنٛد۔" پتہٕ فرمووُس، "یعنی ژٕ چھُکھ پننہِ بیٚنہِ خٲطرٕ یہِ چیٖز پسنٛد کران؟" ووٚنُن، "نہ حظ۔" فرمووُس، "باقٕے تہِ چھِنہٕ پننٮ۪ن بیٚنٮ۪ن سۭتۍ یہِ چیٖز پسنٛد کران۔" ماسہِ ہُنٛد ووٚنہَس، پۄپھِ ہُنٛد ووٚنہَس، اور اَمہِ پتہٕ کیٛاہ کوٚرہَس؟ اَمہِ پتہٕ کوٚرُکھ دُعا أمۍ سٕنٛدِ خٲطرٕ۔ آو سمجھ؟ یعنی تفصیٖل، أمِس سۭتۍ کٔرٕکھ بالکل تفصیٖل سان کٔرٕکھ أمِس سۭتۍ یہِ حظ یہِ کلام۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ کہِ علماء چھِ آسان، ییٚتٮ۪ن توٚر نا فِکرِ أمۍ علماہن، یعنی أمۍ عالمن کِتھ پٲٹھۍ کٔر، بڑٕ نرمی سان کٔرٕن أمِس سۭتۍ کتھ۔ أمِس دِژٕن ہمت، ووٚنُس، "آ، ژےٚ گژھی توبہٕ قبوٗل۔" وۄنۍ تران فِکرِ کہِ علماء چھِ لُکن سۭتۍ کیٛاہ؟ رحمتُک معاملہٕ کران۔ يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم أخلص نياتنا لوجهك الكريم. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. آمين يا رب العالمين. اللہ تعالیٰ ہس کُن تعریفات، یُس وحدہ لا شریک چھُ، اور بیٚیہِ ٲسِن درود و سلام محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ سٕنٛدِ طرفہٕ ٲخری پیغمبر بنٲیِتھ سوزنہٕ آیہِ، یِمن کُن اللہ تعالیٰ ہن، یِہنٛدِ ذٔریعہٕ اَسہِ اللہ تعالیٰ ہن قرآن مجید عطا کوٚر، اور یِہنٛدِ ذٔریعہٕ اَسہِ اللہ تعالیٰ ہن سُنت عطا کوٚر، اور اگر تِم زٕ چیٖز أسۍ مضبوٗطی سان رٹو، تیٚلہِ گژھو أسۍ کامیاب، تیٚلہِ بچو أسۍ تمام قٕسمٕچو گُمرٲہیو نِشہِ، اور تیٚلہِ گژھِ اَسہِ رۄبہٕ سٕنٛز رضامندی حٲصِل، اور تیٚلہِ گژھِ اَسہِ جنت حاصِل، اور تیٚلہِ بچو أسۍ جہنم نِش۔ اگر أسۍ کیٛاہ رٹو؟ قرآن اور سُنت رٹو أسۍ، یُس ہٮ۪تھ آیہِ رسول اللہ صلی اللہ علیہ وسلم، اور تٔتھۍ طریٖقس پٮ۪ٹھ رٹو، یعنی یِتھ پٲٹھۍ تٔمۍ جماعتن روٚٹ، یۄس جماعت اللہ تعالیٰ ہن رسول اللہ علیہ الصلوۃ والسلام سٕنٛدِ صحبت خٲطرٕ چُنۍ، یعنی صحابہ کرامن ہٕنٛز جماعت۔ تیٚلے گژھو أسۍ کامیاب، نتہٕ اگر أسۍ، یعنی تَمہِ وَتہِ نِش، یعنی ڈلنٕچ کوٗشِش کرو أسۍ، أسۍ وَنو کہِ أسۍ ہسا کرو، یعنی أڑۍ آسن تِم یِم وَنن أسۍ مانوٕے نہٕ قرآن و سُنت، یہِ اَسہِ پنٕنۍ عقل وَنہِ تی ہسا کرو۔ أڑۍ وَنن أسۍ مانو قرآن و سُنت، لیکن یعنی سمجھو أسۍ سُہ پننِس طریٖقس پٮ۪ٹھ۔ بلکہِ اَسہِ کیٛاہ چھُ کرُن چھُ کٲم، اَسہِ چھُ قرآن و سُنت مانُن اور تَتھ پٮ۪ٹھ عمل کرُن۔ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ صحابو کوٚر، صحابہ، تابعون، اتباع تابعین۔ کیٛازِ؟ تِم چھِ تِم یِمن پانہٕ تربیت کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہنٛدِس، تِہنٛدِس ہدایتس پٮ۪ٹھ آسنس منٛز چھُنہٕ کانٛہہ شک، بلکہِ یُس تِہنٛدِس ہدایتس پٮ۪ٹھ آسنس منٛز شک کرِ، سُہ چھُ پانہٕ گمراہ۔ اللہ تعالیٰ دِیِن اَسہِ قرآن و سُنتس پٮ۪ٹھ عمل کرنُک توفیق اور یعنی منہج سلفس پٮ۪ٹھ دِیِن پکنُک توفیق۔ منہج سلف چھِ أتھۍ ونان، یعنی صحابہ، تابعون، اتباع تابعین، یِتھ پٲٹھۍ تِمو یہِ قرآن و سُنت ایپلاے کوٚر، یِتھ پٲٹھۍ تِمو مون۔ تہٕ انشاء اللہ تعالیٰ أسۍ چھِ ییٚتٮ۪ن یَتھ مسجد شریٖفَس منٛز جمع، تہٕ یُس اَسہِ ٹاپِک اوس، یُس اَسہِ ڈِسکس کَریو، ہاں، سُہ آسہِ تۄہہِ وٕچھمُت۔ کیٛاہ اوس سُہ ٹاپِک؟ آ، جٔرنی آف چینج اوس نا؟ مےٚ ووٚن بہٕ وٕچھِ نا گۄڈٕ پوٗرٕ۔ یعنی اَصلَس منٛز چھِ، اَکھ اِنسان چھُنا، اَکھ اِنسان چھُ، یُتھُے یہِ ماجہِ زٮ۪وان چھُ، أمِس ما چھِ آسان اَمہِ ساتہٕ علمیت کینٛہہ؟ حالانکہِ اللہ تعالیٰ ہَن چھُ یہِ فطرتَس پٮ۪ٹھ بَنومُت، چھُنہ؟ کُلُّ مولوٗدٍ یوٗلَدُ عَلَى الْفِطْرَةِ۔ ہر کانٛہہ بَچہٕ ہسا چھُ زٮ۪وان کَتھ پٮ۪ٹھ؟ فطرتَس پٮ۪ٹھ۔ پَتہٕ چھِ أمِس مول موج بَناوان، یہوٗدی بَناونَس، نصرٲنۍ بَناونَس، مُشرِک بَناونَس، مجوٗسی بَناونَس، آتش پرست، ہاں، لیکن اَصلَس منٛز کیٛاہ چھُ یہِ زٮ۪وان؟ فطرتَس پٮ۪ٹھ، توحیٖدَس پٮ۪ٹھ۔ تہٕ پَتہٕ سوٗزۍ اللہ تعالیٰ ہَن پیغمبرانِ کرام تہِ، تِمو کوٚر یہِ حُجت أمِس توتہِ پوٗرٕ۔ یعنی پگاہ گوٚژھ نہٕ یہِ وَنُن، مےٚ ٲس نہٕ پَتہ کِہیٖنۍ۔ گوٚژھ یہِ، نَتہٕ چھُ دِوان یہِ فطرتَس پٮ۪ٹھ، لیکن پوٗرٕ تفصیٖل چھَنہٕ أمِس پَتہ آسان، یعنی کِتھ پٲٹھۍ أمِس تَرِ فِکرِ کہِ آ، کایناتَس چھُ بَناوَن وول، لیکن یہِ تَرٮ۪س نہٕ فِکرِ کینٛہہ کہِ پَتہٕ تٔمۍ سٕنٛز عبادت کیٛاہ چھِ، کِتھ پٲٹھۍ چھِ کَرٕنۍ، سُہ کیٛاہ اَسہِ نِش یَژھان۔ یہِ کِتھ پٲٹھۍ تَرٮ۪س فِکرِ، ییٚلہِ پیغمبرانِ کرام اَسہِ کُن سوزنہٕ آے؟ چھا؟ نَتہٕ چھُ اِنسان فطرتَس پٮ۪ٹھ گۄڈٕنیتھٕے۔ گوٚو، اَکھ اِنسان چھُ پوٚتُس کیٛاہ کَران؟ ییٚلہِ أمِس دٔچھِنۍ کھووٕرۍ پَنٕنۍ سوسایٹی ٲسۍتَن، پَنٕنۍ فیملی ٲسۍتَن، ہاں، کالجَن منٛز چھُ یہِ آسان، سکوٗلَس منٛز آسہِ، ہاں، یا کُنہِ تہِ جایہِ، بازرَس منٛز آسہِ، اَتہِ کیٛاہ دٔلیٖل چھِ گژھان؟ اَتہِ چھِ دٔلیٖل گژھان، أمِس چھِ مُختٔلِف، یعنی، افراد پنٛنِس پانَس کُن مٲیِل یَژھان کَرُن، چھُنہ؟ ہدایتَس پٮ۪ٹھ چھِس نہٕ دِوان روزنہٕ، یِم چھِ أمِس گُمرٲہی کُن نِوان، یَتہٕ نِنَس شِرکَس کُن، نَتہٕ نِنَس بِدعاتَن کُن، نَتہٕ نِنَس بے حیٲیی ہِنٛدٮ۪ن کامٮ۪ن کُن، نَتہٕ أزکِس دورَس منٛز مِثال ڈرٛگ ایڈِکشَنَس کُن نِنَس، چھُنہ؟ شرابَس کُن نِنَس اور گیملِنٛگ کُن نِنَس، وَنَس، وَلہٕ ژٕ کَرَکھ آن لاین زینَکھ ژٕ، تہٕ أمِس وَنان، ژٕ کیٛاہ کَران؟ وَنان، بہٕ چھُس آن لاین بِزنِس کَران، یہِ آسان زار گِنٛدان، ہاں؟ چھُنہ آسان زار گِنٛدان آز، تَتھ کیٛاہ تھوٚوُکھ ناو؟ آن لاین گیمِنٛگ ہسا چھِ یہِ، حالانکہِ یہِ چھُ زار۔ آوا سَمٕجھ؟ چھُنہ أمِس وۄنۍ مُختٔلِف، یعنی لُکھ پانَس کُن بہکاوان، لیکن اَکھ اِنسان، پَتہٕ چھُ أکِس اِنسانَس احساس گژھان، یہِ چھُ وَنان کہِ بہٕ ہسا یِمہٕ ہا ہدایتَس کُن، لیکن یہِ چھُ پنٛنٮ۪ن گۄنہَن کُن یُتھُے أسۍ نظر ترٛاوان چھِ، أسۍ چھِ وَنان کہِ خبر اللہ تعالیٰ کَریا مےٚ ایٚکسیٚپٹ کِنہٕ، اللہ تعالیٰ کَریا مےٚ قبوٗل کِنہٕ کِہیٖنۍ تہِ، مےٚ چھِ ییٖتیٛاہ گۄناہ گٔمٕتۍ۔ گوٚو زَن تہِ چھِ أکِس اِنسانَس منٛز مایوٗسی آسان آمٕژ، یہِ چھُ وَنان خبر بہٕ گژھٕ نہٕ شاید وۄنۍ ہدایتَس کُن کِہیٖنۍ، کیٛازِ بہٕ ہسا چھُس، مےٚ ہسا چھِ گۄناہ کٔرمٕتۍ۔ تَوَے چھُ اَسہِ یِہوٚے، أکِس اِنسانَس خٲطرٕ چھُنہٕ ہدایتٕچ وَتھ بنٛد گژھان، بلکہِ أکِس اِنسانَس چھِ مرنُک گَرٕ گَرٕ لگنَس تام چھِ أمِس یہِ حظ یہِ اللہ تعالیٰ ہَن وَتھ تھٲومٕژ، اللہ تعالیٰ کَرِ أمِس توبہٕ قبوٗل۔ لیکن اِنسانَس ما چھِ پَتہ کہِ موت کَر یی مےٚ؟ گوٚو تَمہِ موٗجوٗب چھُ أکِس اِنسانَس کَرُن اَتھ منٛز جلدی۔ لیکن کوٗتاہ تہِ گۄناہ ٲسۍتَن گٔمٕتۍ، اللہ تعالیٰ ہَن چھِ وَتھ تھٲومٕژ یَلہٕ۔ یہِ قٕصہٕ چھُ اَسہِ پَرُن، یُس أسۍ آز وٕچھو، یہِ حدیث مُبارک چھُ کوٚرمُت بیان رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے أسۍ چھِ اَمی موٗجوٗب بیٖٹھمٕتۍ۔ تہٕ أسۍ پَرو یہِ حدیث۔ یُس یہِ حدیث چھُ، یہِ چھُ اَنان امام بخاری رحمتہ اللہ علیہ۔ امام بخاری رحمتہ اللہ علیہ چھُ اَنان یہِ صحیح، یُس تِہِنٛز الجامع الصحیح چھَنہ کِتاب، صحیح بخاری یَتھ أسۍ وَنان چھِ، تَتھ منٛز چھُ یہِ 3470 نمبر حدیث۔ اصلس منٛز گٔژھ کیٛاہ آسٕنۍ؟ اصلس منٛز گٔژھ آسٕنۍ کاپی برونٛٹھ کَنہِ گٔژھ نہ آسٕنۍ، یعنی خاص طور پر یِم لۄکٕٹۍ لۄکٕٹۍ آسَن۔ اور بیٚیہِ گوٚژھ، آز چھِ آسان موبایلَس منٛز چھِنہ آسان نوٹٕس، نوٹٕس ایپ چھِنہ آسان، سۄ ہٮ۪کو نہٕ أسۍ استعمال کٔرِتھ۔ بہرحال یِتھ پٲٹھۍ چھُ روزان یاد، بیٚیہِ چھِنہٕ نیٚنٛدٕر تہِ کھسان، نَتہٕ چھےٚ نیٚنٛدٕر کھسان، مطلب بہٕ چھُسو تۄہہِ پَرناوان، میٲنِس درسَس منٛز ہیٚکِو تُہۍ نیٚنٛدٕر تہِ کھٔسِتھ، چھُنہ؟ لیکن بہٕ وَنو تۄہہِ منٛزٕ منٛزٕ، تۄہہِ ما کھٔژوٕ نیٚنٛدٕر، ہاں، یُتھ تُہۍ کیٛاہ گٔژھِو، ہُشیار گٔژھِو۔ گوٚو اس لیے یہِ چھُ کَتھ منٛز؟ یہِ چھُ اَنان امام بخاری رحمتہ اللہ علیہ کَتھ منٛز؟ الجامع الصحیحس منٛز، پننہِ صحیح بخاریَس منٛز 3470 نمبر حدیث۔ یُتھُے تُہۍ گرِ کھُلٲیِو نا یورٕ گٔژھِتھ صحیح بخاری، اگر کٲنٛسہِ آسہِ، تُہۍ وٕچھِو نا 3470 نمبر حدیث، تَتہِ آسہِ یہِ نہٕ۔ تَتہِ آسہِ نہٕ یہِ، تُہۍ ؤنِو، چھُنا؟ تُہۍ ؤنِو، اَسہِ نَے چھُ یہِ اَتٮ۪ن یہِ حدیث۔ تَوَے وَنہٕ بہٕ، یہِ چھُ صحیح بخاری، یَتھ منٛز، یعنی حدیثَن منٛز چھِ آسان نمبرِنٛگ منٛز فرق۔ چھِ سۄ نمبرِنٛگ، یۄس فتح الباریَس منٛز نمبرِنٛگ چھےٚ۔ یۄس ابن حجر صٲبَن چھِ نمبرِنٛگ دِژمٕژ، یہِ چھِ تَمے اعتبار 3470 نمبر حدیث۔ اور صحیح مسلمس منٛز چھِ یہِ 2766 نمبر حدیث، 2766۔ اور اتھ منٛز تہِ صحیح مسلمس منٛز کۄس ہِش نمبرِنٛگ چھِ یہِ؟ محمد فؤاد عبد الباقی، ہا؟ تِہنٛز نمبرِنٛگ یۄس چھِ، تتھ منٛز چھُ یہِ کیٛاہ؟ 2766 نمبر حدیث۔ آو سمجھ؟ اس لیے یُس أسۍ ییٚتٮ۪ن یہِ حدیث بیان کرو، یہِ چھُ کمباینڈ۔ صحیح بخاریس منٛز یُس یہِ حدیث چھُنہ، یہِ چھُ مختصر تتٮ۪ن، لیکن صحیح مسلمس منٛز چھُ تھوڑا تفصیٖل سان۔ یُس ییٚتٮ۪ن أسۍ بیان کرو، یہِ چھُ دۄنوَے رلٲوِتھ۔ راوی چھُ کُنُے، ابو سعید خدری رضی اللہ عنہ، لیکن پتہٕ چھِنہ آسان کُنہِ ساتہٕ شاگرد، کانٛہہ شاگرد چھُ کیٛاہ تفصیٖل سان بیان کران اور کانٛہہ چھُ کیٛاہ کران، شارٹ، بیان کران۔ اور پتہٕ یُتھُے دۄنوَے أسۍ رلاوو، اَسہِ گژھِ یہِ پوٗرٕ قصہٕ۔ یہِ آسیو تۄہہِ بوٗزمُت تہِ، لیکن یعنی یہِ چھُ خٲر چھُنہ، یہِ چھُ رسول اللہ علیہ الصلوۃ والسلام سُنٛد فرمان۔ ییٚلہِ أسۍ یہِ بوزو اَصٕل پٲٹھۍ، سَمجھو اَصٕل پٲٹھۍ، یاد تھاوو، باقین تام واتناوو، تِمن شخصن خٲطرٕ چھُ رسول اللہ علیہ الصلوۃ والسلامو دعا کوٚرمُت، فرمووُکھ، "نضر اللہ امرأ سمع مقالتی"، اللہ تعالیٰ کٔرِن تر و تازہ تٔمِس شخصس، تٔمۍ سٕنٛز بُتھ بنٲیِن تر و تازہ، تٔمۍ سٕنٛز زندگی بنٲیِن تر و تازہ، یُس میٲنۍ کتھ بوزِ، پتہٕ سمجھِ، پتہٕ یاد تھایہِ، پتہٕ واتنایہِ کمن تام؟ بیٚیِس تام۔ اس لیے أسۍ گژھو اتھ منٛز شامل۔ اللہ تعالیٰ کٔرِن سانہِ زندگی تہِ کٔرِن اللہ تعالیٰ تر و تازہ زندگی بنٲوِن سانہِ، اَسہِ کٔرِن خٲر عطا اور شرو نِش تھٲیِن اللہ تعالیٰ اَسہِ محفوظ۔ آمین یا رب العالمین۔ اور یہِ حدیث کیٛاہ چھُ ونان؟ عن ابی سعید الخدری رضی اللہ عنہ، ابو سعید الخدری رضی اللہ عنہ، تِمن نِش چھِ روایت۔ فرماوان، عن النبی صلی اللہ علیہ وسلم، یعنی تِمن اصلی چھِ اتھ آسان برونٛٹھ سند، پتہٕ چھِ یہِ واتان لاسٹس ابو سعید خدری صٲبس نِش اور تِم چھِ کران روایت رسول اللہ صلی اللہ علیہ وسلم نِش کہ انہ قال، تِمو ہسا فرمو، یعنی رسول اللہ علیہ الصلوۃ والسلام فرمو، فرمووُکھ، کان فی من کان قبلکم، ہاں، یعنی یِم ہسا تۄہہِ برونٛٹھ لُکھ ٲسۍ، تِمن منٛز ہسا اوس اکھ شخص۔ کان فی من کان قبلکم، یا صحیح بخاریس منٛز چھُ آمُت، کان فی بنی اسرائیل، تتہِ چھُ آمُت بنی اسرائیلس منٛز ہسا اوس۔ بنی اسرائیل کم گٔے؟ بنی اسرائیل کم گٔے؟ یعقوب علیہ الصلوۃ والسلام سۭتۍ ونان اسرائیل۔ تٔمۍ سٕنٛدی اولادو منٛز یِم پوٚتُس درٛاے برونٛٹھ کُن، تِمنٕے چھِ کیٛاہ دَپان؟ بنی۔ ونان تِمنٕے منٛز ہسا اوس رجل، اکھ شخص۔ تِمن منٛز اوس اکھ شخص، قتل 99 انسانا، أمۍ ٲسۍ کٔرۍ مٕتۍ 99 قتل۔ کۭتیاہ؟ 99 قتل ٲسۍ أمۍ کٔرۍ مٕتۍ۔ وۄنۍ کیٛاہ چھُ، اَسہِ منٛز چھا کانٛہہ یَتھ مسجد منٛز بِہِتھ أمۍ 99 قتل آسان کٔرۍ مٕتۍ؟ آ سمجھ، أمِس کوٚر اللہ تعالیٰ ہن توبہٕ پوٚتُس قبوٗل، اس لیے اَتھ منٛز چھِ اَسہِ گۄڈٕنیتھٕے اُمید مِلان کہِ وٕچھِو سا، أمۍ ٲسۍ 99 قتل کٔرۍ مٕتۍ۔ اَمہِ مطلب گوٚو نہٕ، وٕچھِو بیٚیہِ طرفہٕ چھُنہٕ یہِ وۄنۍ جری بَنہِ، یہِ وۄنۍ بہٕ نیرٕ وٕنکیٚس، بہٕ تہِ کَرٕ کانٛہہ غلطی۔ نہ، اَسہِ چھِ اَمہِ سۭتۍ اُمید مِلان کہِ اگر خبر کۭژاہ غلطی آسن گٔمژٕ، اللہ تعالیٰ چھُ معاف کَرَن وول۔ گوٚو اس لیے أمۍ ٲسۍ کٔرۍ مٕتۍ 99 قتل۔ صحیح مسلمس منٛز چھُ آمُت نفسن، یعنی انسانن یا نفسن، 99 نفس ہسا ٲسۍ أمۍ مٲرمٕتۍ۔ ثم خرج یسأل، امہِ پتہٕ، ثم چھُ، یعنی یِوان اتٮ۪ن، ثم گوٚو اکھ وقتا ہسا گوٚو۔ ثم، أمِس آو پتہٕ کُنہِ ساتہٕ مشورہ، تہٕ أمۍ کیٛاہ، یہِ درٛاو پوٚتُس سوال کرنہٕ خٲطرٕ۔ أمِس گوٚو پننہِ جایہِ احساس، أمۍ ووٚن، ہے، نہ، مےٚ چھِ یہِ غلطی کٔرمٕژ، احساس ہیٚکہِ نا کُنہِ تہِ ساتہٕ گٔژھِتھ۔ تہٕ فسأل عن اعلم اہل الارض، أمۍ کوٚر سوال، ہے، زٔمیٖنَس منٛز، یعنی اہل الارض چھُ اَتٮ۪ن مُراد اَمہِ زٔمیٖنُک، یعنی اَتھ علاقَس، یَتھ علاقَس منٛز وٕنکیٚس کُس ساروی کھۄتہٕ زیادٕ علم تھاوان؟ یعنی یُس ہسا سون علاقہٕ چھُ، ییٚتہِ کُس وٕنکیٚس ساروی کھۄتہٕ زیادٕ علم تھاوان؟ بہٕ ہسا پرٛژھٕ ہا تٔمِس کیٛاہ مسلہٕ۔ فدل علی راہب، وَنان أمِس آیہِ رہنمٲیی کرنہٕ، لُکو کوٚر یہِ گایِڈ أکِس راہبَس کُن۔ راہب گوٚو عبادت گُزار اوسمُت چھُ یہِ شخص، لیکن علم چھُس نہٕ اوسمُت۔ لُکن چھُنہ باسان یِہوٚے، ییٚتہِ تہِ کیٛاہ چھُ؟ کٲنٛسہِ تھٲو ٹوٗپۍ کَلَس پٮ۪ٹھ، نٮ۪مازِ پانٛژھ وقت پٔرِن، ہاں، ریش تھووُن، گۄڈٕ ہیوٚر تھووُن یَزار، یہِ چھُ وَنان، یہِ ہسا چھُ عٲلِم۔ أمِس تھووُکھ ناو مولوی صٲب، تھوٚوُس نا ناو؟ تَتہِ تہِ اوسمُت چھُ یی گوٚمُت۔ تۄہہِ سمجھ یِوان؟ گوٚو تِمو، أمِس کٔرٕکھ راہبَس کُن، أمۍ ووٚن، علم کُس چھُ تھاوان؟ تِمو ووٚنُس، ہُہ کیٛاہ ہُہ، یُس یہِ پانٛژھ وقت نٮ۪ماز چھِ پَران، ہاں، ٹوپہِ ہن کَلَس پٮ۪ٹھ، یِہوٚے چھُ۔ أسۍ تہِ چھِنہ ییٚتی کَران، ییٚلہِ اَسہِ کانٛہہ مسلہٕ یی، أسۍ کٔمِس پرٛژھان چھِ؟ ییٚمِس تہِ ٹوپہِ ہن کَلَس پٮ۪ٹھ آسہِ، أسۍ چھِ تٔمِس نِوان یہِ مسلہٕ پرٛژھِتھ۔ وَنان، أمِس آیہِ رہنمٲیی کَرنہٕ أکِس راہبَس کُن۔ فأتى راهبا، یہِ گوٚو أمِس راہبَس نِش۔ فسأله فقال له، وَنان، أمۍ پرُژھ أمِس سوال، ووٚننَس، إنه قتل 99 نفسا، مےٚ ہسا چھِ کٔرمٕتۍ کۭتیاہ قتل؟ 99۔ هل له من توبة؟ یہِ چھُ تھٲڈ پٔرسَنَس منٛز۔ کیٛاہ أمِس، یعنی مےٚ چھا کانٛہہ توبہٕ گژھِ مےٚ قبوٗل؟ کانٛہہ برٛانٛتھا چھا مےٚ توبہٕ ہٮ۪کہٕ بہٕ کٔرِتھ؟ ہُمِس ٲس نا پننِس عبادتس کُن نظر، تٔمۍ ووٚننس، لا۔ ووٚننس، نہ کِہیٖنۍ، توبہٕ ووبہٕ نہٕ کِہیٖنۍ۔ 99 قتل چھِ ژےٚ کٔرمٕتۍ، ژےٚ کُس توبہٕ چھی؟ فقتله، أمۍ ژھُن یہِ تہِ مٲرِتھ۔ أمۍ ژھُن کیٛاہ مٲرِتھ؟ أمۍ ژھُن نہ یہِ مایوٗس کٔرِتھ۔ وۄنۍ ییٚلہِ بہٕ ختمٕے وۄنۍ گوٚمُت چھُس تہٕ وۄنۍ کیٛاہ گژھِ؟ اس لیے ژھُن یہِ تہِ مٲرِتھ۔ فکمل به 100، أمۍ ژھٕنۍ کٔرِتھ کٔژ مُکمل وۄنۍ؟ 100۔ اَمہِ پتہٕ گٔے دٔلیٖل۔ پتہٕ چھُ آمُت صحیح بُخٲرِیَس منٛز، فجعل یسأل، اَمہِ پتہٕ لوگ أمۍ بیٚیہِ پرٛژھُن۔ صحیح مسلمس منٛز چھُ آمُت، ثم سأل، یُتھُے ثم چھُ اَتٮ۪ن، یعنی کینٛہہ وقتا گوٚو۔ اَمی ساتہٕ ما پرٛژھِ ہے یہِ بیٛاکھ، ہے بیٚیہِ چھا کانٛہہ؟ اَتہِ بَرِ ہا کانٛہہ أمِس وَننَس؟ وَنان، ثم سأل عن أعلم أهل الأرض۔ اَمہِ پتہٕ پرٛژھ أمۍ کینٛہہ کالا گٔژھِتھ، ووٚن، ہے، وٕنکیٚس کُس چھُ ساروی کھۄتہٕ زیادٕ علم تھاوان اَتہِ، اَتھ ارض چھُ اَتٮ۪ن مُراد، یعنی اَتھ شہرس منٛز۔ فدل على رجل عالم، وٕنکیٚس آو أمِس کرنہٕ رہنمٲیی أکِس عالم شخصس کُن، یُس پٔزۍ پٲٹھۍ علم تھاوان۔ فقال، یہِ گوٚو أمِس نِش، ووٚننَس، إنه قتل 100 نفس فهل له من توبة؟ مےٚ ہسا چھِ 100 کٔرمٕتۍ قتل۔ یہِ چھُ پوٚز وَنان، مگر ہُتٮ۪ن ٲسۍ 99 کٔرمٕتۍ، پَتہٕ کٔژ أمۍ اوسُس کوٚرمُت؟ أمۍ ما ووٚن أمِس أڑی، أمۍ ووٚن أمِس 100 حظ کٔرۍ مےٚ، کیٛاہ توبہٕ چھا مےٚ؟ فقال له رجل، وَنان أمۍ شخصن ووٚننَس، یُس یہِ عالم شخص اوس نا، أمۍ ووٚننَس، نعم، ووٚننَس، آ، ژےٚ توبہٕ گژھی ژےٚ قبوٗل، یعنی توبہٕ ہٮ۪کَکھ ژٕ کٔرِتھ۔ ومن یحول بینہ و بین التوبہ۔ ووٚننَس، ہے، ژےٚ تہٕ توبَس درمیان کُس چیٖز گژھِ حائل؟ ژےٚ نسا چھُے نہٕ توبَس منٛز بَنی نہٕ ژےٚ کانٛہہ تہِ رُکاوَٹ، چون توبہٕ کیٛاہ گژھِ؟ قبوٗل۔ وٕچھِو، دِژنَس نا ہٮ۪مَتھ۔ بیٚیہِ کِتھ پٲٹھۍ کوٚرنَس؟ ہے، ووٚننَس، یُتُے یوت ووٚننَس نہٕ، آ، توبہٕ گژھی قبوٗل۔ ووٚننَس، ہے، ژےٚ تہٕ توبَس منٛز بَنہِ نہٕ کانٛہہ رُکاوَٹ، ژےٚ چھُے نہٕ کانٛہہ پردَے اَتھ منٛز، ژٕ ہٮ۪کَکھ فوراً توبہٕ۔ وٕچھِو، ووٚننَس پَتہٕ، یُتُے یوت ووٚننَس نہٕ کینٛہہ، ووٚننَس، ائت قریۃ کذا و کذا۔ ووٚننَس، فلٲنۍ علاقَس منٛز گژھ وۄنۍ، ییٚلہِ توبہٕ کَرَکھ، فلٲنۍ علاقَس منٛز گٔژھۍ زِ۔ بیٚیہِ صحیح مسلمَس منٛز چھُ آمُت، ووٚننَس، انطلق الی ارض کذا و کذا۔ اَسہِ رسول اللہ علیہ الصلوۃ والسلامو کوٚر نہٕ بیان سُہ کُس زٔمیٖن اوس، تَتھ علاقَس کیٛاہ اوس ناو، کیٛازِ سُہ چھُنہٕ اہم کینٛہہ۔ اہم کیٛاہ چھُ؟ یعنی أمِس ووٚنُکھ کہِ بیٚیِس علاقَس منٛز گژھ سا ژٕ۔ کیٛازِ گژھ تور؟ فإن بها، یہِ بوٗزِو دھیانہٕ سان، بہٕ پرٛژھو پوٚتُس تۄہہِ، ہا؟ ووٚننَس، فإن بها أناسا، اَتہِ سا چھِ کینٛہہ لُکھ، یعبدون اللہ، تِم چھِ اللہ تعالیٰ سٕنٛز کیٛاہ کران؟ عبادت۔ فاعبد اللہ معهم، ژٕ تہِ کر تِمنٕے سۭتۍ روٗزِتھ اللہ تعالیٰ سٕنٛز کیٛاہ؟ عبادت۔ ژٕ کر تِمن سۭتۍ روٗزِتھ۔ اور ولا ترجع الی ارضک، پننِس علاقس کُن ییٖزِ نہٕ وۄنۍ واپس۔ فإنها ارض سوء یا ارض سوء، کیٛازِ یہِ چھَنہٕ صحیح زٔمیٖن۔ زٔمیٖن چھِ سٲرٕے ہِشی، لیکن اَتِکۍ یِم لُکھ ٲسۍ، تِمو چھِ یہِ پننیو عملو سۭتۍ کیٛاہ ژھٕنمٕژ؟ خراب کٔرِتھ۔ اور نہ سا ییٖزِ نہٕ واپس کِہیٖنۍ تہِ۔ فانطلق، وٕچھِو، أمۍ کوٚر عمل اَمہِ پتہٕ۔ اَتہِ توٚر فِکرِ، أمِس اوس، یہِ اوس نہٕ بٔلۍ، یعنی سیوٚدُے کَتھَے یٲژ کران، وَنان، یہِ ہسا درٛاو۔ فانطلق حتی اذا نصف الطریق، یہِ درٛاو نا وۄنۍ اَتھ علاقَس کُن۔ یُتھُے یہِ نصف وَتہِ ووت لگ بگ، فأدرکہ، یا صحیح مسلمس منٛز چھُ آمُت، اتاہ الموت، أمِس آو موت۔ نصف، یہِ ووت نہٕ وُنہِ تور، أمِس آو موت۔ یُتھُے أمِس، چھُنہ، یُتھُے أمِس موت آو، أمِس آو نہٕ اچانک کینٛہہ، وارٕ وارٕ ہیوٚتُن أمِس زُو نیرُن۔ اَمہِ پتہٕ کیٛاہ گوٚو؟ فناء بصدرہ۔ یُتھُے أمِس زُو درٛاو نا، أمِس باسیو نا، مےٚ نہ چھَنہٕ وۄنۍ ہٮ۪کتھ کِہیٖنۍ۔ زُو کَتہِ پٮ۪ٹھ کھسان اِنسانَس؟ گۄڈٕ کَتھ منٛز نیران؟ چھُنہ کھۄرٕ پٮ۪ٹھ کھسان۔ أمِس ما روٗز کھۄرَن وۄنۍ ہٮ۪کتھ کِہیٖنۍ۔ أمِس یُتھُے باسیو، مےٚ روٗز نہٕ وۄنۍ کھۄرَن ہٮ۪کتھ کِہیٖنۍ، یہِ لوٚگ وۄنۍ پَکنہِ سیٖنہٕ سیٖنہٕ، سیٖنہٕ کھکھرِ۔ یہِ لوٚگ وۄنۍ کوکُن پَکُن؟ کھکھرِ کھکھرِ۔ یہِ رُکیو نہٕ مگر، کیٛازِ یہِ اوس وَنان، مےٚ گوٚژھ کیٛاہ مِلُن؟ نجات ہسا گوٚژھُم مِلُن، مےٚ گوٚژھ رۄب توبہٕ قبوٗل کَرُن۔ گوٚو ییٚلہِ أمِس باسیو، زنٛگہٕ چھَنہٕ وۄنۍ پَکان کِہیٖنۍ، أمۍ کیٛاہ لوگ وۄنۍ کَرُن؟ یِتھ پٲٹھۍ سیٖنہٕ کھکھرِ۔ ہاں، فنأى بصدره نحوها۔ کَتھ شہرَس کُن لوگ أمۍ پَکُن؟ تُکنُے، یُس نیک کَرَن ہُنٛد شہر اوس۔ أمِس آو وۄنۍ موت أتھۍ حالتَس منٛز۔ وۄنۍ آیہِ نا فرشتہٕ۔ تۄہہِ چھُنا پَتہٕ، تۄہہِ چھُنا حدیث بوٗزمُت کہِ ییٚلہِ ملک الموت یِوان چھُ، پَتہٕ کیٛاہ چھُ اَمہِ پَتہٕ گژھان؟ پَتہٕ چھِ یِوان فرشتہٕ أمِس سۭتۍ، یا تہِ یِن رحمتٕکۍ فرشتہٕ، نَتہٕ کَم؟ عذابٕکۍ فرشتہٕ۔ پَتہٕ یُتھُے یہِ آسہِ، تِمَے چھِ أمۍ سُنٛد روح نِوان۔ اَمہِ پَتہٕ کیٛاہ گوٚو؟ وَنان، فاختصمت فیہ ملائکۃ الرحمۃ و ملائکۃ العذاب۔ اَتہِ گوٚو رحمت کٮ۪ن فرشتن اور عذاب کٮ۪ن فرشتن پانہٕ ؤنۍ أمۍ سٕنٛدِس بارس منٛز بحث مُباحث۔ کیٛازِ یہِ اوس نا منٛزٕ باگ۔ تہٕ فقالت ملائکۃ الرحمۃ، یہِ کُس چھُ کران بیان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ قصہٕ کران بیان، سٹوری کران بیان کُس؟ رسول اللہ علیہ الصلوۃ والسلام۔ اور راوی کُس چھُ اَتھ؟ ابو سعید خدری رضی اللہ عنہ۔ اچھا۔ فقالت ملائکۃ الرحمۃ، وَنان رحمت کیو فرشتو ووٚن، جاء تائبا، یہِ ہسا آو توبہٕ کٔرِتھ۔ یعنی یہِ ہسا اوس توبہٕ کران کران پکان، مقبلا بقلبہ الی اللہ، یہِ ہسا اوس پننہِ دِلہٕ سۭتۍ متوجہ کٔمِس کُن؟ اللہ تعالیٰ ہس کُن۔ ووٚن نا ریٖزن، ووٚنُکھ، یہِ آو توبہٕ کٔرِتھ، یہِ اوس کیٛاہ، یہِ اوس عمل کران، یہِ اوس ونان، بہٕ ہسا گژھٕ ہا ہُتھ نیکوکارن ہٕنٛدِس شہرس کُن۔ وقالت ملائکۃ العذاب، عذاب کیو فرشتو ووٚن، انہ لم یعمل خیرا قط۔ چلو، توبہٕ کوٚر أمۍ، لیکن أمۍ نَے چھَنہٕ کانٛہہ عملٕے کٔر نہٕ أمۍ، نیک عمل کٔر نہٕ بیٚیہِ کانٛہہ، اس لیے یہِ نسا، یہِ چھُ اَسہِ نیُن۔ فأتاهم ملک فی صورۃ آدمی، یِمن آو اکھ بیٛاکھ فرشتہٕ، رۄبن سوٗز فرشتہٕ اکھ انسان سٕنٛزِ شکلہِ منٛز، انسان سٕنٛزِ شکلہِ منٛز۔ فجعلوہ بینہم، یِمو بنوو یِہوٚے فٲصلہٕ۔ اَتہِ تران چھُ کہِ فرشتن تہِ چھُ کُنہِ ساتہٕ پانہٕ ؤنۍ کیٛاہ گژھان؟ بحث مُباحث گژھان، تِم چھِ پتہٕ بیٚیِس کٲنٛسہِ کیٛاہ بناوان؟ فٲصلہٕ۔ یِمو بنوو کیٛاہ وۄنۍ؟ فٲصلہٕ۔ ووٚنہس، ہے، ژٕ کر سا اَسہِ درمیان۔ فأوحى اللہ الی ہذہ، اللہ تعالیٰ ہن کٔر وحی، الی ہذہ ان تقربی، یعنی یۄس ہۄ زٔمیٖن ٲس، یۄس ہُتھ نیکوکارن ہٕنٛدِس شہرس کُن ٲس نا زٔمیٖن، تتھ فرموو رۄبن، ژٕ گژھ نزدیٖک۔ یعنی ژٕ گژھ کیٛاہ؟ تنگ۔ آوا سمجھ؟ وأوحى اللہ الی ہذہ ان تباعدی، یۄس ہۄ بدکارن ہُنٛد اوس نا علاقہٕ، تتھ ووٚنُن، ژٕ زیٹھ، ژٕ گژھ دوٗر۔ رۄبن دیُت تتھ حُکم۔ وقال قیسوا ما بینہما، ہُم شخصن، أمۍ فرشتن ووٚن یِمن، یُس انسٲنی شکلہِ منٛز اوس، ووٚنُکھ، میٖنِو سا، ہُہ نیکوکارن ہٕنٛدِس شہرس تام کوٗتاہ چھُ اور یِم بُرٕ شخص ٲسۍ تِہنٛدِس شہرس تام کوٗتاہ چھُ، یعنی بین الارضین، یِمن دۄن شہرن۔ فإلی ایتہما کان ادنی فہو لہ، یتھ شہرس یہِ قریب آسہِ، تِمے فرشتہٕ نِن۔ اگر یہِ بُرٕ شخصن ہٕنٛدِس شہرس قریب چھُ، تیٚلہِ کم نِن أمِس؟ عذابٕکۍ فرشتہٕ۔ اور اگر یہِ نیکوکارن ہٕنٛدِس شہرس قریب چھُ، تیٚلہِ یِنَس رحمتٕکۍ فرشتہٕ۔ فقاسوه، یِمو میوٗن۔ فوجد إلى هذه الأرض التي أراد أقرب بشبر۔ وَنان، یہِ ہسا آو لَبنہٕ کہِ ییٚمہِ زٔمیٖنُک أمۍ قصد اوس نا کوٚرمُت، یور أمِس گژھُن اوس، یہِ آو تَتھ قریٖب لَبنہٕ، یعنی یُتھُے مِننہٕ آو نا، اَتہِ آو یہِ، یُس نیکوکارن ہُنٛد شہر اوس، تَتھ اوس یہِ یوٗتاہ قریٖب، یعنی شِبر چھِ أسۍ وَنان ہینٛڈ سپین۔ اَتھ چھِ وَنان ہینٛڈ سپین انگریزی پٲٹھۍ، ہاں، یُتُے اوس یہِ، یعنی یُتھُے میجر کوٚرُکھ نا، ہُتھ نیکوکارن ہٕنٛدِس شہرس اوس یہِ کیٛاہ، یعنی ییٖژاہ ہن قریٖب گوٚمُت، یعنی ہُہ اوس، یُس بدکارن ہُنٛد شہر اوس، سُہ اوس أمِس ییٖژاہ ہن زیادٕ، یعنی سُہ اوس أمِس دوٗر کیٛاہ۔ مٲنۍ تو اگر 1000 میٖٹر اوس ہُہ نیکوکارن ہُنٛد شہر، ہُہ اوس 1000 تہٕ بیٚیہِ کوٗتاہ، 1 کیوٗبِٹ، یعنی ییٖژاہ ہن علاوٕ۔ اس لیے یُتھُے یِمو وُچھ، فقبضته ملائكة الرحمة، یہِ نیوٗ أمۍ سُنٛد روح کمو نیوٗ؟ رحمت کیو فرشتو، فغفر له، أمِس آو کیٛاہ؟ أمِس آو مغفرت کرنہٕ۔ چھُنا یہِ قصہٕ گوٚو، یہِ کوٚر بیان رسول اللہ صلی اللہ علیہ وسلم۔ چھُنا یِہوٚے حدیث؟ بوٗزوٕ نا حدیث؟ مۄکلیو نا پروگرام؟ گوٚو غرض چھِ، یہِ چھُنا قصہٕ؟ بوٗز نا اَسہِ یہِ حدیث؟ توٚرا فِکرِ؟ اَمہِ منٛز ما گوٚو کانٛہہ کُنہِ جایہِ کانٛہہ چیٖز مِس؟ توٚرا سورُے فِکرِ اَسہِ؟ یُتھُے أسۍ کران چھِنا، یُتھُے أسۍ کانٛہہ لۄکٕٹۍ بچہِ چھِنا آسان اَسہِ گرس منٛز، لۄکٕٹۍ بچہِ، أسۍ چھِنا تِمن کہانی ونان۔ ہاں، أسۍ چھِ تِمن کہانی ونان، ہے، اکھ کاو ہسا اوس، أمِس ہسا ٲس ترٛیش لٔجمٕژ، پتہٕ سا اَتہِ ٲس نہٕ ترٛیش بنان کِہیٖنۍ، آب اوس گِلاسَس منٛز، سُہ اوس بۄن، أمۍ أنۍ پَتہٕ کَنہِ تُلِتھ، پَتہٕ لَگایہِ أمۍ کَتھ منٛز؟ گِلاسَس منٛز کَنہِ، تَتھ کھوٚت آب ہیوٚر، پَتہٕ چیوٚو۔ أمِس چھِنہ أسۍ وَنان، پَتہٕ کیٛاہ چھِ أسۍ وَنان بَچَن تَمہِ پَتہٕ؟ ہے، اَمہِ کہانی سۭتۍ کیٛاہ توٚر اَسہِ فِکرِ؟ تِم کیٛاہ وَنان چھِ پَتہٕ؟ تِم چھِ پَتہٕ وَنان، ہے، اَمہِ توٚر فِکرِ، یہِ چھُ چالاک اوسمُت کاو۔ چھُنہ اَسہِ تَران؟ گوٚو، اس لیے یُتھُے أسۍ کہانی وَنان چھِنہ کٲنٛسہِ، چھِنہ أسۍ وَنان، أسۍ کیٛاہ چھِ اَمہِ تَل آسان؟ یعنی اَسہِ چھُ آسان مقصد کہِ یہِ ہیٚچھِ اَمہِ نِش، یہِ کَرِ کانٛہہ سبق حٲصِل۔ تِم چھِ فرضی کہانی آسان۔ تِم چھِ آسان اکثر اوقات فرضی کہانی، تِم چھِنہٕ آسان حقیٖقتس منٛز۔ ما چھِ آسان؟ کُنہِ ساتہٕ چھِ آسان کانٛہہ کہانی گٔمٕژ، تہِ فلٲنۍ شخص ہا اوس، وٕچھِو سُہ اوس ڈرگ کران استعمال، سُہ ہا موٗد پوٚتُس یِتھ پٲٹھۍ۔ یہِ چھِ آسان پٔز کہانی، لیکن أسۍ کیٛازِ وَنان پنٛنٮ۪ن بَچَن یہِ، تُہۍ کٔرۍزیو نہٕ یہِ چیٖز؟ چھُنہ اَسہِ یِہوٚے، ییٚلہِ تہِ أسۍ کانٛہہ کَتھ کَران چھِ، سٲنۍ کَتھ چھِ آسان بامقصد۔ ییٚلہِ رسول اللہ علیہ الصلوۃ والسلامو یہِ قصہٕ کوٚر بیان، اَتھ منٛز تہِ آسَن نہ سانہِ خٲطرٕ بٮ۪نِفِٹٕس، سانہِ خٲطرٕ آسَن نہ اَتھ منٛز فوائد۔ گوٚو تِمَے چھِ، یعنی یُتھُے أسۍ یہِ کہانی پَرو، یہِ چھَنہٕ کہانی یٲژ بَناوٕنۍ کینٛہہ، بلکہِ اَتھ چھُ کیٛاہ أکِس اِنسانَس سَنُن۔ اَسہِ کَم کَم سبق مِلان چھِ اَمہِ کہانی نِش، یُس یہِ رسول اللہ علیہ الصلوۃ والسلامو قصہٕ کوٚر بیان، یہِ سٹوری کٔرٕکھ بیان، اَمہِ تَل کَم کَم اسباق چھِ اَسہِ مِلان، اَمہِ تَل کَم کَم اسباق چھِ اَسہِ، اَمہِ تَل کَم کَم لیسنز چھِ اَسہِ مِلان۔ وۄنۍ پَرو أسۍ تِمَے، ہا، اِنشاء اللہ تعالیٰ۔ یِم چھِ 22، کٔژ؟ 22 اسباق چھِ اَسہِ وٕچھِنۍ کہِ اَمہِ نِش ہسا چھِ اَسہِ مِلان۔ کَمہِ نِش؟ اَمہِ حدیث نِش یُس اَسہِ حدیث پوٚر۔ چھا ٹھیٖک؟ یِم یَتھ منٛز اکثر چھِ نا، یعنی اکثر اَتھ منٛز یِم بٮ۪نِفِٹٕس أسۍ وَنو، اَکھ چھِ یِم فتح الباری منٛز، ابن حجر صٲبَن چھِ یِم کٔرمٕتۍ ذِکِر، اور دوٚیِم چھِ یِم أمِس امام نووی صٲبَن کٔرمٕتۍ ذِکِر اَکھ زٕ فوائد، یَتھ حظ صحیح مسلم کِس شرحَس منٛز، بیٚیہِ چھِ تَمہِ علاوٕ تہِ کینٛہہ فوائد کٔرمٕتۍ باقیو ذِکِر۔ ٹھیٖک چھا؟ کٔژ فوائد چھِ اَسہِ وٕچھِنۍ؟ 22، اس لیے دھیان سان، نِندٕر چھَنہٕ کھالٕنۍ۔ آ۔ گۄڈٕنیُک فٲیدٕ چھُ تَران فِکرِ اَسہِ، گۄڈٕنیُک فٲیدٕ، گۄڈٕنیُک بٮ۪نِفِٹ وَنان، كان النبي صلى الله عليه وسلم يقص على أصحابه۔ نبی صلی اللہ علیہ وسلم ٲسۍ پننٮ۪ن صحابن کُنہِ ساتہٕ سٹوریٖز ونان۔ کیٛاہ چھِکھ ونان؟ سٹوریٖز ونان۔ کیٛاہ چھِکھ ونان؟ قصص الأمم الماضيين۔ کمن ہٕنٛز سٹوری ٲسِکھ ونان؟ پٔتمٮ۪ن امتن ہٕنٛز سٹوریٖز۔ تاکہِ تِم کرن نصیحت تمہِ تل حٲصِل، تاکہِ تِم کرن عبرت تمہِ تل حٲصِل۔ امے خٲطرٕ ٲسِکھ یِم سٹوریٖز ونان۔ أسۍ چھِنہ کُنہِ ساتہٕ وَنان، بلکہِ رۄب چھُنہ سٹوریٖز وَنان، چھُنہ؟ اللہ تعالیٰ چھُ فرماوان سٹوریٖز، ہے، وٕچھِو سا یوٗسف علیہ الصلوۃ والسلام سٕنٛز سٹوری، وٕچھِو سا اصحابِ کہفن ہٕنٛز، چھُنہ کران؟ گوٚو، اللہ تعالیٰ چھُ قصہٕ کران بیان۔ رسول اللہ علیہ الصلوۃ والسلام ٲسۍ صحابن کیٛاہ کران بیان؟ سٹوریٖز کران بیان۔ أسۍ چھِ کُنہِ ساتہٕ کیٛاہ وَنان؟ یہِ چھِ وَنان علماء، وَنان چھِ، أسۍ چھِ وَنان شاید کیٛاہ، قصہٕ بیان کرُن ہسا چھُ کانٛہہ عٲبہٕ وول چیٖز۔ کُنہِ ساتہٕ آسہِ اگر کانٛہہ مولوی صٲب آسہِ قصہٕ بیان کران، أسۍ کیٛاہ چھِ وَنان؟ ہے، یہِ چھُ کران سٹوریٖز بیان، یہِ چھُ کران قصہٕ بیان، أمۍ سُنٛد ما بوٗزِو؟ چھُنہ کُنہِ ساتہٕ وَنان؟ اَتھ چھُنہٕ کانٛہہ پرواے، اگر سٹوری اَصٕل آسہِ، اگر قصہٕ اَصٕل آسہِ، یَتھ منٛز نصیحت آسہِ، ہٮ۪کو بیان کٔرِتھ۔ کیٛازِ؟ قصہٕ چھُ بیان کوٚرمُت اللہ تعالیٰ ہَن، قصہٕ ٲسۍ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن اَپُز گوٚژھ نہٕ سُہ آسُن، سُہ گوٚژھ بامقصد آسُن۔ قرآن و سنتس کِس بُنیادس پٮ۪ٹھ اگر آسہِ، چھُنہ اَصٕل۔ گوٚو اس لیے اَتہِ توٚر فِکرِ کہِ گۄڈٕنیُک فٲیدٕ کیٛاہ توٚر فِکرِ؟ رسول اللہ علیہ الصلوۃ والسلام ٲسۍ صحابن کُنہِ ساتہٕ کانٛہہ سٹوری تہِ بیان، پٔتمٮ۪ن قومن ہٕنٛز سٹوری ٲسۍ بیان کران۔ اور ابن القیم رحمۃ اللہ علیہ کران ذِکِر۔ ابن القیم زٲنِوٕ نہٕ؟ بوٗزمُت چھُ ناو؟ تٔمِس کیٛاہ اوس اصلی ناو ابن القیم صٲبس؟ محمد۔ کیٛاہ اوس ناو؟ محمد۔ گوٚو اس لیے ابن القیم رحمۃ اللہ علیہ، تِم چھِ کران ذِکِر۔ وَنان چھِ، تِہنٛز اکھ کِتاب چھِ، تَتھ ناو زاد المعاد۔ کیٛاہ چھُ ناو؟ زاد المعاد۔ سۄ کَتھ مُتعلِق سۄ کِتاب؟ آ، ؤنِو، بَڑیو ووٚن کٔمۍ تام۔ کَتھ مُتعلِق چھےٚ؟ سیٖرتَس مُتعلِق چھےٚ نا سۄ؟ سۄ چھِ کَتھ مُتعلِق؟ سیٖرت۔ شٮ۪ن جِلدَن منٛز۔ کٔژَن؟ شٮ۪ن جِلدن منٛز۔ تٔتھۍ منٛز چھُ کران ذِکِر ابن القیم، ونان چھُ، ابن القیم چھُ اصلی کران بیٚیِس أکِس قصس متعلق ذِکِر، لیکن سُہ چھُ سارنٕے خٲطرٕ فرماوان، والنبي صلى الله عليه وسلم لم يقص علينا هذه القصة لنتخذها سمرا۔ ونان ربن چھِنہٕ اَسہِ یہِ، رسول اللہ علیہ الصلوۃ والسلامو کوٚر نہٕ اَسہِ کانٛہہ قصہٕ بیان ییٚمہِ خٲطرٕ کہِ أسۍ بناوو یہِ کیٛاہ، یعنی سمر۔ سمر چھِ أسۍ ونان شامس یُتھُے شۄنٛگنہٕ وِزِ چھُ شُرٮ۪ن ونان یہِ کہانی، یِمن گٔژھ کیٛاہ کھسٕنۍ وۄنۍ نِندٕر۔ یہِ چھُنہٕ اَمہِ خٲطرٕ یوت کوٚرمُت رسول اللہ علیہ الصلوۃ والسلام بیان، بل لنعتبر بها في الأحكام، بلکہِ أسۍ کرو اَمہِ نِش عبرت حٲصِل۔ کتھ بارس منٛز؟ أسۍ کڑو اَمہِ منٛز احکام، أسۍ کرو اَمہِ منٛز احکام اخذ۔ گوٚو قصہٕ چھِنہٕ، یِم چھِنہٕ بیڈ ٹایم سٹوریز کینٛہہ، بلکہِ یِم کَمہِ خٲطرٕ چھِ رسول اللہ علیہ الصلوۃ والسلام بیان کران؟ تاکہِ أسۍ کرو اَمہِ نِش اخذ۔ چھُنہ اَسہِ سُہ غارٕ والٮ۪ن ہُنٛد قصہٕ، یِم تِم زٕ ترٛےٚ شخص کتھ منٛز پھسے؟ گۄپھِ منٛز۔ پتہٕ أنۍ نا تِمو پنٕنۍ پنٕنۍ عمل وسیٖلہٕ۔ أسۍ کیٛاہ چھِ پتہٕ ونان؟ کۄس عمل ٲس کٔرمٕژ؟ سُہ اوس مٲلِس ماجہِ نِکو، یعنی فرما بردار۔ أسۍ چھِ ونان، گوٚو اس لیے مٲلِس ماجہِ چھِ فرما بردٲری کرٕنۍ۔ بیٚیہِ کۄس عمل ٲس کٔرمٕژ؟ سُہ اوس امانت دار۔ أسۍ چھِ ونان امانت دٲری چھِ کرٕنۍ۔ بیٚیہِ کۄس عمل ٲس کٔرمٕژ؟ سُہ اوس بدکٲری نِش محفوٗظ۔ أسۍ چھِ ونان، ہے، بدکٲری نِش ہسا چھُ پتھ روزُن۔ گوٚو چھِنہ اَمہِ تل فوائد کڑان۔ گوٚو رسول اللہ علیہ الصلوۃ والسلام ٲسۍ اَوَے یِم قصہٕ کران بیان، تاکہِ أسۍ ہیٚچھو اَمہِ تل۔ أسۍ کرو اَمہِ تل کیٛاہ؟ أسۍ کڑو پانس خٲطرٕ لیسنز۔ گوٚو یِتھے پٲٹھۍ قصہٕ چھِنہٕ آسان، یِتھے پٲٹھۍ سٹوریز چھِنہٕ یِتھے پٲٹھۍ آسان کینٛہہ، بلکہِ یِمن قصن کیٛاہ چھُ سَنُن أکِس اِنسانس۔ أسۍ کیٛاہ چھِ، أسۍ چھِ وَنان، أسۍ سا پَروے موسیٰ علیہ الصلوۃ والسلام سُنٛد قصہٕ پَران۔ آسان سٲری آسان اوٚش ترٛاوان، ہسا موسیٰ علیہ الصلوۃ والسلام کھوٚت پوٚتُس کوہ طورس پٮ۪ٹھ، تٔمۍ کوٚر فلٲنۍ بنی اسرائیل ہسا واتنٲے تٔمۍ پوٚتُس تِمن، بچٲوِن نا تِم فرعونس نِش۔ أسۍ چھِ یِہوٚے قصے یوت پَران، پانس خٲطرٕ چھِنہٕ أسۍ کانٛہہ بینِفِٹ اَمہِ تل کڑان۔ گوٚو یِتھ پٲٹھۍ گژھو نہٕ أسۍ پَرٕنۍ کینٛہہ، بلکہِ أسۍ کیٛاہ گژھو؟ أسۍ گژھو سَنٕنۍ، چاہے قرآن پَرو یا احادیث مبارک پَرو، أسۍ گژھو تَتھ سَنٕنۍ، أسۍ گژھو وَنُن کہِ رۄب کیٛاہ چھُ اَسہِ اَمہِ ذٔریعہٕ ہیٚچھناوان، یا رسول اللہ علیہ الصلوۃ والسلام کیٛاہ چھِ اَسہِ ہیٚچھناوان۔ آو سمجھ؟ یا نہ سمجھ گۄڈٕنیُک فٲیدٕ؟ اَسہِ کیٛاہ توٚر گۄڈٕنیُک فٲیدٕ فِکرِ کہِ نبی صلی اللہ علیہ وسلم ٲسۍ پننٮ۪ن صحابن سٹوریز بیان کران پٔتمٮ۪ن قومن ہٕنٛز، تاکہِ تِم کرن عبرت حٲصِل۔ یہِ ما چھِ وۄنۍ یِم کہانی، ما چھِ تِمن یوت خٲطرٕ، یہِ چھِ اَسہِ خٲطرٕ۔ توے کٔر محدثینو نقل، واتنٲوٕکھ اَسہِ تام، اس لیے أسۍ تہِ بیٖٹھۍ نا اَمے موٗجوٗب۔ أسۍ کَمہِ موٗجوٗب بیٖٹھۍ؟ أسۍ چھِ سُہ قصہٕ بوزان یُس بیان چھُ کوٚرمُت رسول اللہ صلی اللہ علیہ وسلم، تاکہِ أسۍ کڑو لیسنز اَمہِ۔ گوٚو گۄڈٕنیُک توٚر اَسہِ یہِ فِکرِ۔ دوٚیِم فٲیدٕ چھُ تران فِکرِ اَمہِ تل، سُہ گوٚو لزوم السؤال للجہال۔ وَنان یِم ہسا اِگنورنٹ آسن، یِم لا علم آسن، یِمن نہٕ علم آسہِ، تِمن چھُ لازم کہِ تِم آسن پرٛژھان۔ تِمن کیٛاہ چھُ لازم؟ چھُ تِم پرٛژھن۔ چھُنہ سیوٚدُے کتھا؟ سوال ذٔریعہٕ گۄڈٕنیُک سٹیپ چھُ علمس منٛز کیٛاہ؟ سوال پرٛژھُن۔ حسن السؤال، یعنی بہتریٖن پٲٹھۍ سوال۔ أمِس گژھِ نا سوال تگُن پرٛژھُن، نتہٕ واتہِ یہِ تھوٚد۔ یہِ کرِ روب مولوی صٲبس، ہے، تُہۍ حظ چھِو غلط ونان، تُہۍ حظ چھِو، یِتھ پٲٹھۍ ما چھُ کرُن؟ بلکہِ کیٛاہ؟ گۄڈٕنیُک سٹیپ چھُ علمُک آسان بہتریٖن پٲٹھۍ سوال۔ اور رسول اللہ علیہ الصلوۃ والسلام فرمووُکھ، "انما شفاء العی السؤال"۔ فرمووُکھ، جہالتس ہسا چھُ شفا کیٛاہ؟ سوال کرُن۔ ییٚلہِ وۄنۍ سوال کوٚر، تَمہِ پتہٕ کیٛاہ چھُ کرُن؟ ییٚلہِ سوال کوٚر، اَمہِ پتہٕ چھُ بوزُن۔ کِنہٕ یہِ تُلہِ کرِ سوال اور پتہٕ دِیہِ جواب تہِ پانے؟ چھُنہ اَڑٮ۪ن آسان عادت، یہِ کوٚرُکھ نا سوال، ہُمِس تہِ پتہٕ دِوان وننہٕ۔ گوٚو اس لیے اَسہِ ووٚن کہِ یُس لا علم آسہِ، ییٚمِس نہٕ خبر آسہِ، اور اَسہِ چھِ پتہ کہِ أسۍ یُتھُے ماجٮ۪ن ہٕنٛدیو یٔڈو منٛز درٛاے، أسۍ ٲسۍ نہٕ زانان، اَسہِ ما اوس کانٛہہ علم، اَسہِ کَتہِ ہیوٚچھ یہِ؟ اَسہِ دِژ رۄبَن کَن، رۄبَن دِژ أچھ، رۄبَن دِژ زبان، تاکہِ أسۍ کَرو علم، رۄبَن دیُت دِل، أسۍ کَرو علم حٲصِل۔ گوٚو سُہ کِتھ کٔنۍ گژھِ حٲصِل؟ ییٚلہِ أسۍ کٲنٛسہِ پرٛژھو، ییٚلہِ أسۍ پننہِ جہالتُک اظہار کَرو کہِ اَسہِ حظ چھَنہٕ یہِ چیٖز پتہ کِہیٖنۍ، اَسہِ ہیٚچھنٲیِو حظ۔ ٹھیٖک چھا؟ گوٚو یُس لا علم آسہِ، اگر نہٕ اَسہِ کُنہِ چیٖزٕچ خبر چھِ، اَسہِ کیٛاہ چھُ پرٛژھُن؟ اَسہِ چھُ پرٛژھُن، اَسہِ چھُ اَتھ مُتعلِق سوال۔ ٹھیٖک چھا؟ أسۍ چھِنہ سٲری لا علم، اَسہِ کوٗتاہ چھِ پتہ شریعتس مُتعلِق؟ ما چھِ پتہ زیادٕ۔ أسۍ چھِ سنڈے کلاسن کٔژن تام گژھان، أسۍ چھِ وَنان، أسۍ ہسا بنے کیٛاہ؟ علامہ ہسا بنے أسۍ۔ آ سمجھ؟ یعنی پرنٕچ ضروٗرت چھِ۔ بہٕ اوسُس اوترٕ أکِس دوستس سۭتۍ کتھ کران، سُہ چھُ سلفیہ، الکلیت السلفیس منٛز فارغ۔ تٔمِس گٔے زٕ ترٛےٚ ؤری، بڑٕ اصل حظ، قٲبِل انسانو منٛز، اللہ تعالیٰ کٔرِنۍ تٔمِس برکت عطا۔ ژیٖرۍ حظ کٔر مےٚ تٔمِس 11:30 فون۔ پتہٕ اوسُس بہٕ تٔمِس وَنان، "تُہۍ کیٛاہ چھِو آز پران؟" ووٚنُن، "بہٕ چھُس پران آز تعجیل الندى۔" تۄہہِ آسیو بوٗزمُت قطر الندہُک شرح، تعجیل الندى حظ گرامرٕچ بُک۔ تٔمۍ آسہِ پٔرمٕژ سۄ دۄیہِ ترٛیٚیہِ لَٹہِ، ووٚنُن، "بہٕ چھُس کینٛہہ رٮ۪تھ گٔژھِتھ بیٚیہِ کیٛاہ دِوان اَتھ؟ بیٚیہِ دِوان نظر اَتھ، کیٛازِ یہِ علم چھُنہٕ یاد نَتہٕ روزان، یہِ چھُ مٔشِتھ گژھان۔" آ سمجھ؟ وۄنۍ کوٗتاہ چھِ أسۍ چھِ سنڈے کلاسن گژھان، 52 کلاس چھِ آسان ؤریَس منٛز، چھِنہ آتھوار، اور تَتھ منٛز تہِ چھِ أسۍ اَڑٮ۪ن چھُٹی کران، اَڑٮ۪ن چھِ کانٛہہ کانفرنس آسان، کٲنٛسہِ ہُنٛد درس آسان، گٔے توٗرۍ، تَتہِ چھِ کٔژ تام 40 کلاس آسان تَتہِ ہُران، چھُنہ؟ چھُنہ گژھان؟ گوٚو پَتہٕ کیٛاہ چھِ أسۍ؟ گوٚو اس لیے اَکھ اِنسان گژھِ کیٛاہ؟ ہمیشہِ پَنُن بانہٕ تھاوُن خٲلی۔ کیٛاہ گژھِ تھاوُن بانہٕ؟ یعنی خٲلی حظ، اَتھ منٛز چھُنہٕ کِہیٖنۍ۔ تیٚلہِ یَتھ گِلاسَس منٛز ما چھِ وۄنۍ أڑ آبہٕ ہن کِہیٖنۍ، تیٚلے واتہِ۔ ییٚلہِ تُہۍ ؤنِو مےٚ چھُ سٲرٕے پَتہ، تیٚلہِ ہیٚچھِ نہٕ اَکھ اِنسان۔ اس لیے غرض چھُ، یُس لا علم شخص آسہِ، أمِس چھُ کیٛاہ سوال کَرُن۔ وٕچھِو، آز چھِ اَسہِ آسان کیٛاہ؟ آز چھِ اَسہِ وسائل دٔستیاب، چھِنہ؟ آز چھِ اَسہِ، تۄہہِ کۭتیٛاہَن جایَن چھُو ییٚتہِ کلاس گژھان؟ چھِنہ؟ تُہٕنٛدِس ڈِسٹرکَس منٛز کۭتیٛاہ؟ واریاہَن جایَن، لیکِن توتہِ چھُنہٕ۔ توتہِ کران أڑۍ مےٚ فون، ہے، أسۍ کَتٮ۪ن حظ پَرو؟ بہٕ چھُس وَنان، أتی چھُ فلٲنۍ فلٲنۍ جایہِ کلاس گژھان، کوٗتاہ کِلوٗمیٖٹر؟ أڑۍ وَنان 10 کِلوٗمیٖٹر، أڑۍ وَنان 14 کِلوٗمیٖٹر، یہِ ما چھُ زیادٕ ڈِسٹَنس؟ اَکھ اِنسان ہیٚکہِ، بیٚیہِ ما چھُس ہفتہٕ کِس ہفتَس یُن، أمِس چھُ ہفتَس منٛز کٔژَن دۄہَن یُن؟ أکِس دۄہَس۔ یا یِتھَے پٲٹھۍ تۄہہِ گٔیوٕ صُبحٲے کلاس سٹارٹ، ہاں، ڈاکٹر ریاض احمد مدنی حفظہ اللہ، تِہِنٛدۍ کلاس، عربک کلاس، 10 رٮ۪تھ چھِ دِتۍ، سورُے عربی ہیٚچھِو تُہۍ۔ پھٕر پھٕر کران ٲسِو تُہۍ عربی بولان، چھُنہ؟ انشاءاللہ قرآن سُنت ترِ فکرِ، تیٚلہِ ہٮ۪کو أسۍ سمجھِتھ۔ گوٚو غرض چھُ، یُس جاہل آسہِ، لا علم آسہِ، جاہل چھُ باسان عجیٖب چیٖز، ہاں؟ لا علم یعنی اگنورنٹ، ییٚمِس نہٕ پتہ آسہِ، تٔمِس چھُ لازم کہِ سُہ کیٛاہ پرٛژھِ؟ سوالٕے چھِ کی کُنٛز، ییٚمہِ سۭتۍ أمِس علم حٲصِل گژھِ۔ گوٚو دوٚیِم فٲیدٕ، توٚرا یہِ دوٚیِم فٲیدٕ فِکرِ؟ یُس یہِ شخص اوس، یہِ اوس لا علم۔ أمۍ کیٛاہ ژھونٛڈ؟ أمۍ ووٚن، ہے، مےٚ ؤنۍ تو، ساروی کھۄتہٕ علم کُس چھُ تھاوان؟ بہٕ ہسا پرٛژھ۔ پتہٕ پرٛژھنَس نا، گوٚو أمِس کَپٲرۍ گوٚو یہِ علم حٲصِل پوٚتُس؟ ییٚلہِ أمۍ سوال کوٚر۔ ترٛیٚیِم فٲیدٕ چھُ تران فِکرِ، وَنان، أن أهل العلم هم الذين يسألون۔ سوال کٔمِس کرو مگر؟ اہل علمن، یِم علمہٕ وٲلۍ آسان، یعنی لا غيرهم۔ ہاں، باقین نہٕ کینٛہہ، یی اہل علمن سوال کرنہٕ، وإن كانوا أكثر عبادة۔ باقی ٲسۍتن پتہٕ عبادتس منٛز خبر کوٗتاہ برونٛٹھ۔ تٔمِس چھِ عبادت، تٔمِس چھُ تَمیُک فٲیدٕ پانس، لیکن علم ییٚمِس آسہِ، سوال چھُ تٔمِسٕے کرُن۔ کیٛازِ رۄبن فرموو، "فاسألوا أهل الذكر إن كنتم لا تعلمون"۔ اہل علمن پرٛژھِو سا، اگر نہٕ تۄہہِ خبر آسیو۔ ابن القیم رحمۃ اللہ علیہ فرماوان، ابن القیم صٲبس کیٛاہ اوس ناو؟ محمد ابن ابی بکر۔ کیٛاہ؟ اوٚتام ووٚنمُت نا أڑٕے ہن، محمد ابن ابی بکر۔ ابن القیم الجوزیہ چھِنا؟ یِم کتھ ہجری منٛز گُزریمٕتۍ چھِ؟ 751 ہجری منٛز۔ کتھ منٛز؟ بہرحال، ابن القیم صٲبٕنۍ کۄس کِتاب ووٚن مےٚ اوٚتن تام؟ زاد المعاد۔ سۄ کتھ متعلق؟ سیرتس متعلق۔ بیٛاکھ اکھ کِتاب چھِ ابن القیم صٲبٕنۍ، تَتھ چھُ ناو الصواعق المرسلہ۔ کیٛاہ چھُ ناو؟ الصواعق المرسلہ۔ بہٕ پرٛژھو پوٚتُس لاسٹَس، وٕچھو نا تۄہہِ کٔمِس آسہِ یاد۔ الصواعق، وٕچھِو، بہٕ وَنو تۄہہِ اکھ چیٖز ییٚتٮ۪ن، اَتھ لَگیو تۄہہِ مَزٕ بوزنَس۔ پَتہٕ یِمو أسۍ پَتہٕ واپَس ٹاپِکَس کُن۔ ابن القیم صٲبٕنۍ کِتاب چھِ اکھ الصواعق المرسلہ۔ سۄ چھِ عقیٖدَس مُتعلِق۔ اچھا، سۄ کِتاب چھَنا، سۄ کِتاب، سۄ چھِ دۄن جِلدَن منٛز گژھان۔ دۄن، ٹھیٖک چھا؟ وۄنۍ ابن القیم صٲبَس اوس اکھ شاگرد، تٔمۍ کوٚر تَتھ اختصار۔ اختصار مطلب تٔمۍ بَنٲو سۄ مختصر۔ کیٛاہ بَنٲو؟ سۄ چھِ ژۄن جِلدَن منٛز کٔژَن؟ یۄس مختصر چھِ، سۄ کٔژَن چھِ؟ یہِ کیٛاہ دٔلیٖل؟ تَلہٕ حظ تُہۍ ؤنِو۔ یہِ ہیٚکیٛاہ ٲسِتھ؟ یعنی یۄس مختصر کرو کُنہِ، سۄ آسہِ نا لۄکٕٹ، سۄ کیٛاہ بَنہِ؟ ژۄن جِلدَن منٛز۔ کیٛازِ؟ وجہ چھُ یہِ، یۄس ابن القیم صٲبٕنۍ اصلی کِتاب چھِ نا الصواعق المرسلہ، سۄ چھَنہٕ اَسہِ تام سٲرٕے وٲژمٕژ، سۄ چھِ أڑ مفقوٗد۔ یُس قلمی نُسخہٕ ٲسۍ تَمِکۍ، تِم وٲتۍ نہٕ اَسہِ تام۔ آوا سمجھ؟ تَوَے چھِ ہۄ بَنیمٕژ ژۄن جِلدَن منٛز، ہۄ چھِ اصلی بٔڑ کِتاب ٲسمٕژ۔ ٹھیٖک چھا؟ تٔتھۍ ییٚلہِ ہُم اختصار کوٚر، سۄ گٔے بَنے لۄکٕٹ۔ لیکن اگر أسۍ آز وٕچھو، آز چھِ باسان مختصر یہِ ہُمہِ کھۄتہٕ بٔڑ۔ تۄہہِ سمجھ یِوان؟ یہِ ووٚنمو تۄہہِ منٛزٕ باگ اکھ۔ کُنہِ ساتہٕ چھُنہ اکھ اِنسان وَنان، یہِ کیٛاہ، اَتھ ہے چھُ ناو، اَکہِ دۄہ ووٚن مےٚ أکِس دوستَس، مختصر الصواعق المرسلہ، سۄ چھِ ژۄن جِلدَن منٛز۔ سُہ وَنان، ہُہ چھِ دۄن منٛز تہٕ اختصار کَپٲرۍ گوٚو کٔژَن منٛز؟ ژۄن منٛز۔ گوٚو بہرحال، ابن القیم چھُ أتھۍ کِتابہِ منٛز وَنان، کَتھ منٛز؟ الصواعق المرسلہس منٛز۔ وَنان چھُ، فأمر، وَنان رۄبَن ہسا دیُت حُکُم، رۄبَن فرموو، "فاسألوا أهل الذكر إن كنتم لا تعلمون"، ہے اہل علمن پرٛژھِو سا اگر نہٕ علم آسیو۔ کمن پرٛژھِو؟ اہل علمن۔ وَنان، فأمر من لم يعلم، وَنان رۄبَن ہسا دیُت حُکُم تٔمِس ییٚمِس نہٕ پتہ آسہِ، أن يسأل أهل الذكر، سُہ پرٛژھِن سا کمن؟ اہل ذکرن، اہل علمن۔ وهم أولو الكتاب والعلم، تِم ہسا گٔے کِتابہِ وٲلۍ اور علمہٕ وٲلۍ یِم شخص آسان، قرآن و سُنت وٲلۍ یِم شخص آسان۔ یِم تہِ ؤنِو ہُم علمی کِتابی۔ یعنی اصلس منٛز کیٛاہ چھُ؟ قرآن و سُنت وٲلۍ اور منہج سلفس پٮ۪ٹھ پکن وٲلۍ، ہا؟ تِمن پرٛژھِو سا۔ گوٚو رۄبن کیٛاہ فرموو؟ اگر نہٕ پتہ چھو، کمن پرٛژھِو؟ اہل علمن پرٛژھِو سا۔ اچھا، ولولا أن أخبارهم تفيد العلم لم يأمر بالسؤال من لا يفيد خبره علما۔ اگر نہٕ تِہُنٛد پتہٕ، یُتھُے أسۍ تِمن پرٛژھو، تِم یُتھُے پتہٕ جواب دِن، اگر نہٕ تَمہِ سۭتۍ علم آسہِ ہا حٲصِل گژھان، تیٚلہِ کیٛاہ فٲیدٕ چھُ تٔمِس پرٛژھُن، ییٚمہِ سۭتۍ نہٕ علمٕے گژھِ حٲصِل؟ گوٚو رۄبن فرموو اَسہِ تِمن پرٛژھِو۔ گوٚو اَتہِ توٚر فِکرِ، ییٚلہِ اہل علم پتہٕ جواب دِن، تَتھ مُطٲبِق کرِ اکھ اِنسان پتہٕ عمل۔ نتہٕ اَسہِ چھُنہ أڑۍ نیران فتوا شاپِنگ کرنہٕ خٲطرٕ۔ فتوا شاپ، أمِس چھُ آسان کانٛہہ غرض، مطلب، أمِس چھُ مثال کے طور پر کینٛہہ غرض، بہٕ ہسا کڑٕ ہا مثال کے طور پر سوٗدی لون ہسا کڑٕ ہا بہٕ۔ کیٛاہ کڑٕ ہا؟ لون۔ أمِس چھُ، یہِ چھُ پرٛژھان سارنٕے، ہاں، ظہوٗر صٲبس تہِ پرٛژھِ یہِ، ہاں، کِندی صٲبس تہِ پرٛژھِ یہِ، یعقوب صٲبس تہِ پرٛژھِ یہِ، حفظہم اللہ۔ پرٛژھکھ نا؟ تِم وَنان أمِس سٲری، یہِ چھُنہٕ جٲیِز۔ یہِ چھُ وَنان، کُنہِ نتہٕ کُنہِ پٲٹھۍ ہسا گوٚژھ اَتھ نیرُن۔ یہِ چھُ کران پتہٕ گوٗگلس پٮ۪ٹھ سٔرٕچ، یوٗٹیوٗبس پٮ۪ٹھ سٔرٕچ، وَنان، کانٛہہ نتہٕ کانٛہہ گوٚژھ وَنُن۔ یُتھُے أمِس چھُنہ آسان اصلی ضوٚرتھ سُے، پتہٕ أمِس ؤنۍ تن کانٛہہ تہِ۔ گوٚو، تہِ چھُنہٕ تَمہِ خٲطرٕ چھُنہٕ آسان۔ أمِس کیٛاہ چھُ، ییٚلہِ أمۍ اہل علمن پرُژھ، یعنی یہِ گوٚژھ نہٕ ہُم فتوا شاپِنگ آسُن کران۔ گوٚو غرض کیٛاہ؟ اَتٮ۪ن کیٛاہ توٚر؟ ترٛیٚیِم فٲیدٕ کیٛاہ توٚر فِکرِ؟ گۄڈٕنیُک فٲیدٕ کیٛاہ اوس کہِ رسول اللہ علیہ الصلوۃ والسلام ٲسۍ قصہٕ کران بیان پننٮ۪ن صحابن، تاکہِ تِم کرن عبرت حٲصِل۔ دوٚیِم اوس کہِ یُس لا علم آسہِ، تٔمِس پزِ سوال کرُن۔ سوالٕے چھِ کی آسان، سوالٕے چھِ کُنٛز آسان، اَمہِ سۭتۍ چھِ أمِس علمٕکۍ دروازٕ کھُلان۔ اور ترٛیٚیِم ووٚن اَسہِ کہِ یعنی سوال کرو اہل علمن۔ ییٚلہِ سوال کروکھ، تیٚلہِ ییٚلہِ پتہٕ تِم جواب ونن، قرآن سُنت چہِ روشنی منٛز، تتھ پٮ۪ٹھ کیٛاہ کرو؟ تتھ پٮ۪ٹھ کرو عمل۔ گوٚو، اس لیے یِتھ پٲٹھۍ أمۍ شخصن کٔر عمل۔ اور ژوٗرِم چھُ اَسہِ تران فِکرِ فٲیدٕ، سُہ گوٚو مشروعیت التوبہ من جمیع الکبائر۔ مشروع ہسا چھُ کہِ اکھ انسان کرِ تمام کبائرو نِش کیٛاہ؟ توبہٕ۔ یعنی کانٛہہ کبیرہ گۄناہ چھُنہٕ تیُتھ کینٛہہ یتھ نہٕ توبَے گژھِ۔ یعنی حتیٰ من قتل الانفس، حتیٰ کہِ اگر کٲنٛسہِ قتل تہِ آسہِ کوٚرمُت، چھُنہ؟ بلکہِ شرک تہِ اگر کٲنٛسہِ آسہِ کوٚرمُت، شرکس نِش ہیٚکہِ نا اکھ انسان توبہٕ کٔرِتھ؟ اگر اکھ انسان شرک چھُ کران، یہِ وَنہِ پتہٕ کہِ بہٕ ہسا کرٕ وۄنۍ توبہٕ، رۄب کرِ أمِس توبہٕ قبوٗل کِنہٕ کِہیٖنۍ؟ کرٮ۪س نہ۔ اگر شرکسٕے پٮ۪ٹھ گُزریو، تیٚلہِ چھَس نہٕ پتہٕ معٲفی، لیکن دُنیاہَس منٛز ہیٚکہِ یہِ کانٛہہ تہِ گۄناہ ٲسۍتن کوٚرمُت، اَتھ کرِ معاف۔ اس لیے ییٚتٮ۪ن توٚر فِکرِ اَسہِ، أمۍ ٲسۍ 99 قتل کٔرمٕتۍ، 100 قتل کٔرمٕتۍ پوٚتُس، لیکن أمِس تہِ کوٚر اللہ تعالیٰ ہن توبہٕ۔ اَمِچ خبر کٔمۍ دِژ اَسہِ؟ رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو اس لیے غرض چھُ، تمام کبائرو نِش چھُ توبہٕ کرُن مشروع۔ لیکن توبہٕ یُس چھُنہ آسان، توبس منٛز چھِ مختلف شروٗط۔ تیٚلے چھُ توبہٕ، ییٚلہِ اَتھ منٛز مختلف، یعنی شرط آسان، کنڈِشنز لبنہٕ آسان یِوان۔ گۄڈٕنیُکُے چھُ، گۄڈٕنیُک کنڈِشن اَتھ خٲطرٕ، اَتھ منٛز گوٚژھ اخلاص أمِس آسُن۔ کیٛاہ گوٚژھ آسُن؟ توبس منٛز کیٛاہ گوٚژھ آسُن؟ یہِ گوٚژھ آسُن أمۍ رۄبہٕ سٕنٛدِ خٲطرٕ کوٚرمُت۔ نتہٕ گژھِ ییٚتٮ۪ن مجلس منٛز کھڑا، بہٕ چھُس تمام گۄنہو نِش توبہٕ کران، أمِس آسہِ غرض کہِ لُکھ کرن مےٚ تعریٖف، یا ہن ژٕ کوٚرنَے ہسا توبہٕ۔ نہ، تہِ گوٚژھ نہٕ غرض آسُن، یہِ گوٚژھ توبہٕ کرُن کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄبہٕ سٕنٛدِ خٲطرٕ۔ یا یہِ گژھِ ڈاکٹرس نِش، أمِس آسہِ وَنان مولوی صٲب، ہے سگریٹ ہا چھُ حرام، ما چےٚ سگریٹ۔ پتہٕ گوٚو یہِ ڈاکٹرس، تٔمۍ ووٚنُس، ژےٚ چھُے گوٚمُت شِشنور ختم، یہِ وَنہِ بس بہٕ چھُس توبہٕ کران۔ أمۍ ما کوٚر یہِ رۄبہٕ سٕنٛدِ خٲطرٕ؟ حالانکہِ أمِس تہِ مِلہِ فٲیدٕ انشاءاللہ، لیکن أمۍ کوٚر نہٕ یہِ رۄبہٕ سٕنٛدِ خٲطرٕ۔ گوٚو أمِس گوٚژھ اَتھ توبس منٛز کیٛاہ آسُن؟ اخلاص، رۄبہٕ سٕنٛدِ خٲطرٕ گوٚژھ کرُن۔ اور دوٚیِم گوٚژھ أمِس کیٛاہ گژھُن؟ أمِس گٔژھ ندامت گژھٕنۍ۔ گۄنہَن پٮ۪ٹھ کیٛاہ گٔژھ گژھٕنۍ؟ مےٚ کٔر یہِ غلط۔ نتہٕ آسہِ یہِ کیٛاہ کران؟ یہِ اوس زَن کانٛہہ غلطی کران۔ پتہٕ ییٚلہِ کُنہِ ساتہٕ ڈِسکشن آسہِ وۄتھان، یہِ آسہِ وَنان تھیٚکِتھ، ہے، تُہۍ کیٛاہ زٲنِو؟ تُہۍ چھِو چٮ۪وان اکھ سگریٹ دۄہس، بہٕ اوسُس 10 چٮ۪وان۔ یہِ چھُ تھیٚکِتھ وَنان۔ گوٚو أمِس چھَنہٕ ندامت اَتھ پٮ۪ٹھ۔ یہِ وَنہِ، یُتھُے بہٕ فلٲنۍ مُلکَس منٛز اوسُس، تَتہِ ہسا اوسُس بہٕ یِم یِم کار کران۔ یہِ آسہِ وَنان تھیٚکِتھ یہِ۔ أمِس آسہِ نہٕ ندامت اَتھ پٮ۪ٹھ۔ گوٚو اس لیے غرض چھُ، أمِس کیٛاہ گژھِ گژھٕنۍ؟ دوٚیِم ندامت۔ گوٚو یہِ چھُ دوٚیِم شرط۔ اور ترٛیٚیِم شرط چھُ کہِ یہِ گوٚژھ اَمے ساتہٕ یہِ گۄناہ ترٛاوُن۔ مطلب، أسۍ چھِنہ توبہٕ، سٲنۍ توبہٕ کیٛاہ چھِ آسان؟ بس پگہٕکہِ پٮ۪ٹھ کرٕ نہٕ بہٕ۔ أزکہِ وٕنہِ، أمِس چھُ وَنُن، وٕنکہِ پٮ۪ٹھَے کرٕ نہٕ بہٕ کینٛہہ۔ گوٚو أمِس کیٛاہ چھُ اَمے ساتہٕ یہِ گۄناہ ژھُنُن ترٛٲوِتھ۔ اور ژوٗرِم شرط چھُ، أمِس چھُ عزمِ مصمم کرُن کہِ دُبارٕ کرٕ نہٕ بہٕ یہِ وۄنۍ غلطی۔ پتہٕ اگر گٔیہِ، لیکن یہِ گوٚژھ دِلہٕ سان عزم کرُن کہِ بہٕ نہ سا کرٕ نہٕ وۄنۍ یہِ غلطی دُبارٕ۔ گوٚو یہِ ژوٗرِم شرط۔ اور پوٗنٛژِم شرط چھُ، اگر أمۍ کٲنٛسہِ ہُنٛد حق آسہِ کھیوٚمُت، تٔمِس چھُس گۄڈٕ سُہ حق کیٛاہ کرُن؟ واپس کرُن۔ یا چھُس نہٕ تٔمِس اَتھِ معٲفی دیٛاناوٕنۍ پانس۔ گوٚو پانٛژھ۔ اور شیٚیِم شرط چھُ کہِ یہِ گوٚژھ تَمہِ ساتہٕ توبہٕ کرُن، ییٚمہِ ساتہٕ توبہٕ قبوٗل گژھان چھُ، یعنی موتُک گرگر لگنہٕ برونٛٹھ اور آفتاب مغرب کِنۍ کھسنہٕ برونٛٹھ، تَمہِ پتہٕ گژھِ نہٕ توبہٕ قبوٗل۔ یِم چھِ شےٚ شرط، یِمو سۭتۍ ییٚلہِ أمِس اِنسانَس گژھِ تیٚلے توبہٕ۔ یِتھَے پٲٹھۍ چھُ یہِ قتل النفس۔ وٕچھِو، قتل، یُتھُے اکھ اِنسان چھُنہ کٲنٛسہِ قتل کران بیٚیِس کٲنٛسہِ شخصس، یہِ چھُ اتھ منٛز ژھٕنان ترٛےٚ حق ضایع کٔرِتھ۔ کٔژ حق؟ گۄڈٕنیُک حق چھُ رۄبہٕ سُنٛد حق، رۄبن اوس فرمومُت قتل مہ سا کٔرِو۔ دوٚیِم حق چھُ أمِس مقتوٗل سُنٛد حق، یُس أمۍ مور شخص، سُہ نہ یہِ تہِ کٔرِتھ، أمِس زُو ژھُننَس نہ نِتھ، گوٚو زٕ۔ اور ترٛیٚیِم حق چھُ أمِس مقتوٗل سٕنٛدٮ۪ن گرِکٮ۪ن ہُنٛد حق۔ گٔے ترٛےٚ حق۔ اگر اکھ اِنسان توبہٕ کران چھُ، أمِس کُس حق چھُ گژھان معاف یِمو ترٛیٚیو منٛز گۄڈٕ؟ اللہ تعالیٰ سُنٛد حق۔ یُس وۄنۍ مقتوٗل سٕنٛدٮ۪ن گرِکٮ۪ن ہُنٛد حق چھُس، تِمن چھَس دِنۍ دیت، یا اگر تِم پوٚتُس معاف کرنس۔ گٔے نا زٕ۔ یُس أمِس مقتوٗل سُنٛد حق چھُنا، سُہ کتہِ؟ سُہ موٗد نا، سُہ ما کرٮ۪س معاف؟ تٔمۍ سُنٛد حق چھُ أمِس بقایات کتہِ؟ ٲخرتس منٛز تہِ۔ لیکن ییٚلہِ وۄنۍ رۄب کٲنٛسہِ توبہٕ قبوٗل کرِ، اگر تٔمۍ پتہٕ زبردست نیکی کرِ اور رۄب سُنٛد فضل اوس تٔمِس شاملِ حال، اللہ تعالیٰ کرِ تٔمِس مقتوٗلس پتہٕ رٲضۍ، وَنٮ۪س ییٚمِس کر معاف۔ رۄب کرنایہِ مقتوٗلس سۭتۍ أمِس شخصس معاف۔ نتہٕ چھُس گۄڈٕ تٔمِس، کیازِ حدیث منٛز چھُ آمُت، یُس قتل آسہِ نا ناحق آمُت کرنہٕ، تٔمِس آسہِ قیامت دۄہ پنُن کلہٕ اتھس کٮ۪تھ، تتھ آسہِ خوٗن وسان، سُہ یہِ وَنہِ رۄبس، رۄبا مےٚ کٔرِو انصاف۔ تۄہہِ سمجھ یِوان؟ اس لیے غرض چھُ، لیکن توبہٕ کرِ یہِ، چھُنہ؟ توبہٕ چھُ أمِس ضروٗری کرُن اور ہر گۄناہ نِش چھُ توبہٕ کرُن۔ مثال، أمۍ شخصن ٲسۍ 99 قتل کٔرمٕتۍ، اَسہِ توٚر فِکرِ کہِ اللہ تعالیٰ ہن کیٛاہ کوٚر أمۍ سُنٛد توبہٕ۔ اس لیے اکھ انسان گژھِ نہٕ زٕہٕنۍ تہِ مایوٗس گژھُن۔ آوا سمجھ؟ یہِ کٔژِم فٲیدٕ اوس؟ یہِ اوس ژوٗرِم فٲیدٕ کہِ مشروع ہسا چھُ کہِ توبہٕ کرِ اکھ انسان تمام کبائرو نِش۔ توبہٕ کٔمِس چھُ کرُن؟ گۄناہ گارس کِنہٕ ثواب گارس؟ بوٗزِو وۄنۍ تُہۍ۔ ابن القیم فرماوان چھُ مدارج السالکینس منٛز۔ کتھ منٛز؟ امہِ برونٛٹھ کۄس کۄس کِتاب ووٚن مےٚ؟ زاد المعاد کتھ متعلق چھِ؟ دوٚیِم کۄس کِتاب ؤنۍ مےٚ؟ الصواعق المرسلہ، سۄ کتھ متعلق چھِ؟ عقیدس متعلق۔ اور وۄنۍ چھِ بیٛاکھ کِتاب مدارج السالکین۔ مدارج، ابن القیم چھُ اتھ منٛز ونان، ونان چھُ منزلۃ التوبہ، یعنی توبُک مقام، یعنی انسان یُتھُے کران چھُنہ رۄبس کُن سفر، ونان چھُ مےٚ ہسا گوٚژھ رۄبہٕ سُنٛد قرب حٲصِل گژھُن، تتھ منٛز چھُ أمِس اکھ لیول پتہٕ یِوان توبٕچ لیول۔ کیٛاہ چھِ یِوان؟ یہِ چھُ پتہٕ توبہٕ کران۔ ابن القیم چھُ ونان، یُس ہسا یہِ توبُک منزل چھُنہ، ونان چھُ یہِ ہسا چھُ اول المنازل و اوسطها و آخرها۔ توبہٕ چھُ گۄڈٕ تہِ أمِس کرُن، منٛزباگ تہِ کرُن اور ٲخرس پٮ۪ٹھ تہِ کرُن۔ چاہے اکھ انسان ابتدا کرِ، امہِ ساتہٕ تہِ چھُ أمِس توبہٕ کرُن۔ مثال، أسۍ چھِ زن، أسۍ ونو، أسۍ سا پکو وۄنۍ سیوٚد، اَسہِ کیٛاہ چھُ کرُن؟ وۄنۍ یُتھُے سیوٚد پکہِ اکھ انسان، امہِ ساتہٕ تہِ چھُس توبہٕ کرُن۔ اور ییٚلہِ یہِ مقامس واتہِ، یہِ ونہِ کہِ بہٕ ہسا گوس وۄنۍ نِکوکار، امہِ ساتہٕ تہِ چھُ أمِس توبس منٛز روزُن۔ اور ونان چھُ، "فلا يفارقه العبد السالك"، ونان بندٕ چھُنہٕ امہِ نِش، بندٕ گژھِ نہٕ توبہٕ نِش جُدا کینٛہہ، بندس چھُ توبہٕ روزُن کران اللہ تعالیٰ ہس کُن۔ توبہٕ چھُ أمِس ہمیشہِ کرُن، بلکہِ تُہۍ وٕچھِو، اللہ تعالیٰ فرماوان چھُ سورہ نوٗرس منٛز، سورہ نوٗر چھا مکی سوٗرٕ کِنہٕ مدنی سوٗرٕ؟ مدنی سوٗرٕ۔ اتھ کیٛاہ دٔلیٖل چھِ کہِ یہِ چھُ مدنی سوٗرٕ؟ اتھ منٛز چھُنہ حضرت عائشہ رضی اللہ عنہس متعلق آمُت کہِ تِہنٛز براءت آمٕژ بیان کرنہٕ۔ یہِ کیٛاہ سوٗرٕ چھُ؟ رب فرماوان چھُ، فرماوان، "وتوبوا إلى الله جميعا"، اے کٔرِو سا اللہ تعالیٰ ہس کُن توبہٕ سٲری، "أيها المؤمنون"، اے مومنو، "لعلكم تفلحون"، تاکہِ تُہۍ کیٛاہ گٔژھِو؟ کامیاب۔ یہِ کمن چھُ رب فرماوان؟ مومنن۔ تمہِ ساتہٕ کم ٲسۍ مومن؟ صحابہ۔ رب فرماوان صحابن، اے صحابو، سٲری صحابہ کٔرِو سا توبہٕ تاکہِ تُہۍ گٔژھِو کامیاب۔ وۄنۍ کُس بچیو وۄنۍ یُس وۄنۍ مےٚ چھُنہٕ توبہٕ کرُن کِہیٖنۍ؟ گوٚو اکھ انسان اگر نیکین منٛز تہِ آسہِ، نا، أمِس چھُ توتہِ ربس کُن توبہٕ۔ صحابن آو وننہٕ، اور کیازِ توبہٕ کیازِ کرِ یہِ؟ "لعلكم تفلحون"، تاکہِ تُہۍ کیٛاہ گٔژھِو؟ کامیاب۔ توبہٕ سٕے منٛز چھِ کامیٲبی۔ آو سمجھ؟ کانٛہہ انسان، بلکہِ تُہۍ وٕچھِو، سلام چھِنہ أسۍ پھِران، أسۍ کیٛاہ وَنان رۄبَس؟ استغفر اللہ، رۄبا، أسۍ چھِ معٲفی منٛگان۔ اَسہِ ما کٔر کانٛہہ غلطی؟ اَسہِ پٔر نٮ۪ماز، لیکن نٮ۪ماز پٔرِتھ أسۍ رۄبَس کیٛاہ وَنان؟ رۄبا، اَسہِ کر معاف۔ اَسہِ چھُنہٕ مگر احساس آسان کِہیٖنۍ، أسۍ کیٛاہ وَنان چھِ۔ چھِنہ أسۍ کَران، السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ، اللہ اکبر، استغفر، اَپٲری ژَلان ژَلان وَنان، تہٕ تۄہہِ چھُکھ رۄبَس وَنان معٲفی دِ۔ أمِس چھِنہٕ مگر، اَسہِ ما چھِ پَیی أسۍ کیٛاہ پَران چھِ۔ کیٛاہ توٚر وۄنۍ فِکرِ؟ ژوٗرِم فٲیدٕ کہِ توبہٕ ہسا چھُ تمام گۄنہو نِش مشروع، یعنی تمام گۄنہَن چھُ توبہٕ ذٔریعہٕ اللہ تعالیٰ معاف فرماوان۔ ٹھیٖک چھا؟ پوٗنٛژِم فٲیدٕ چھُ تران فِکرِ، وَنان، "التوبة تجب ما قبلها"۔ توبہٕ چھُ سٲرسٕے مِٹاوان، یہِ أمِس گۄناہ آسَن گٔمٕتۍ، تِمَن چھُ سارنٕے صاف کران۔ یِتھ پٲٹھۍ أمِس شخصَس، یُتھُے أمۍ توبہٕ کوٚر، أمِس کیٛاہ گٔے؟ أمِس گٔے سٲرسٕے صافٲیی پٔتمِس۔ کُس چھُ تران فِکرِ؟ اس لیے توبہٕ یُتھُے اکھ انسان کرِ، بلکہِ توبہٕ چھُ کیٛاہ کران کٲم؟ أمِس چھِ یِم أمِس گۄناہ آسان نہ گٔمٕتۍ، تِم چھِ أمِس اللہ تعالیٰ بدلاوان کتھ منٛز؟ نیکین منٛز۔ آوا سمجھ؟ گوٚو أکِس انسانس چھُنہٕ، جری چھُنہٕ أکِس انسانس بنُن کینٛہہ۔ کانٛہہ نفر ونہِ، "وَلہٕ بہٕ کرٕ بہٕ 10 ؤرین بیٚیہِ گۄناہ، پتہٕ بدلاو بہٕ یِکوَٹے سٲری کتھ منٛز؟ نیکین منٛز۔" نہ، تہِ چھُنہٕ۔ انسانس کتہِ چھِ پتہ؟ بلکہِ ژٕ گۄناہ روٗدُکھ کران، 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 ژےٚ گژھی خٲتمہٕ پتہٕ کُفرس پٮ۪ٹھ۔ گوٚو رِسک چھَنہٕ نِنۍ۔ اس لیے اَتہِ توٚر فِکرِ کہِ توبہٕ چھُنہٕ اَتھ سٲرسٕے کران صاف۔ گوٚو کۭتیٛاہ گۄناہ آسَن گٔمٕتۍ، خبر کۭتیٛاہ، آسمانَن برابر، آسمان کٮ۪ن کِنارَن ٲسۍ تَن أکِس اِنسان سٕنٛز گۄناہ وٲتۍمٕتۍ۔ زٔمیٖن ٲسۍ تَن سورُے بٔرِتھ أمۍ سٕنٛدیو گۄناہو سۭتۍ۔ ییٚلہِ یہِ رۄبَس کُن تائب گژھِ، رۄبَس کُن رجوع کَرِ، رۄبَس معٲفی منٛگہِ، رۄب کَرِ أمِس، رۄبَس نِش چھُنہٕ کانٛہہ گۄناہ بوٚڑ، یعنی رۄب سٕنٛدِس مغفرتَس نِش چھُنہٕ کانٛہہ گۄناہ بوٚڑ کینٛہہ۔ گۄناہ چھِ بٔڑۍ، لیکن مغفرت ییٚلہِ أسۍ وٕچھو رۄبہٕ سُنٛد، تَتہِ چھُنہٕ کانٛہہ گۄناہ بوٚڑ کینٛہہ، ییٚلہِ اَکھ اِنسان توبہٕ کَرِ اللہ تعالیٰ ہَس کُن۔ سمجھ چھا یِوان؟ گوٚو تَتہِ توٚر فِکرِ، توبہٕ چھُ سارنٕے گۄناہَن کیٛاہ ژھٕنان؟ مِٹٲوِتھ۔ اس لیے اَسہِ چھُنہ وٕنکیٚس، اگر اَسہِ خبر کۭژاہ غلطی آسَن گٔمژٕ، أکِس اِنسانَس چھُ توبہٕ کَرُن۔ اس لیے گوٚو، کٔژِم گوٚو یہِ؟ یہِ اوس پوٗنٛژِم فٲیدٕ۔ اور شیٚیِم سُہ گوٚو اہمیت المبادرہ بالتوبہ۔ وٕچھِو، بیٛاکھ فٲیدٕ چھُ اَسہِ تران فِکرِ کہِ اہمیت ییٚمِچ کہِ توبس منٛز گژھِ جلدی کرُن اکھ انسان۔ وٕچھِو، یہِ شخص چھُ، یہِ آو أمِس سوال کرنہٕ خٲطرٕ، ہے، مےٚ حظ گٔے یِتھ پٲٹھۍ غلطی، تٔمۍ ووٚنُس، ژٕ گژھ سا فلٲنۍ شہرس منٛز۔ أمِس کوٗتاہ کال گٔژھِتھ آو موت؟ اَمی ساتہٕ، یعنی یہِ ووت نٮ۪صفس تہٕ موٗد۔ گوٚو اِنسانس ہیٚکہِ نہ کُنہِ تہِ وِزِ موت یِتھ۔ اگر نہٕ أمۍ سوال کریو اَتھ وقتس پٮ۪ٹھ کِہیٖنۍ، گٔیو نہ یہِ توبہٕ روٚستُے۔ گوٚو یہِ چھُ اَتہِ تران فِکرِ کہِ جلدی چھِ کَرٕنۍ توبس منٛز۔ یہِ چھُنہٕ، اَتھ چھَنہٕ دیر لگاوٕنۍ، پَتہٕ وَنہِ بہٕ گژھٕ بُزرگ پوٚتُس۔ تۄہہِ چھُ پَتہ، یہِ ووٚن مےٚ اَمہِ برونٛٹھ تہِ، محلَس منٛز چھِ آسان کیٛاہ؟ اکثر لُکھ چھِ مَران 60-60 وُہٕرۍ، مثال کے طور پر، کُنہِ محلَس منٛز۔ کانٛہہ چھُ روزان 90 وُہُر۔ لُکھ کھٮ۪وان دھوکہٕ أمِس 90 وُہٕرۍ سٕنٛدِ ذٔریعہٕ، وَنان، "بہٕ تہِ روزٕ کوٗتاہ وُہُر؟ ہُم 60 وُہٕرۍ ییٖتیٛاہ موٗدۍ، ژٕ کیٛازِ چھُکھ نہٕ وَنان بہٕ مَرٕ 60؟" تۄہہِ سمجھ یِوان؟ گوٚو تی چھُ وَنان، یہِ چھُ اصلی عربی شاعر اکھ، کہِ کانٛہہ نفر ہسا چھُ بُزرگ مران اور اکثر چھِ مران کیٛاہ؟ نوجوان، لیکن ہُم چھِ کھٮ۪وان دھوکہٕ کمو سۭتۍ؟ ہُمِس بُزرگہٕ سٕنٛدِ، ہے، ہُہ اوس 120 ؤری، بہٕ تہِ آسہٕ 120 ؤری۔ نہ، ژےٚ کتہِ چھِ پتہ؟ اس لیے أکِس اِنسانس کیٛاہ چھِ؟ پہل کرٕنۍ۔ وۄنۍ وٕچھِو تُہۍ، سٲنۍ موبایل چھِنہ، تۄہہِ منٛز کُس، یعنی بہٕ کتہِ کرٕ بہٕ تۄہہِ چیلنج، تۄہہِ منٛز ؤتھۍ تن پوٚتُس پٔزی پٲٹھۍ، اَسہِ گژھِ پتہٕ ٹایم تٔتھۍ سۭتۍ۔ یعنی اگر بہٕ ونہٕ نا تۄہہِ منٛز، ہے، پٔکِو سا یوٗٹیوٗب ہسا کھُلاوو، مطلب بہٕ تہِ کھُلاوٕ یتھ پٮ۪ٹھ یوٗٹیوٗب، تُہۍ تہِ کھُلٲیِو سٲری یوٗٹیوٗب۔ پنُن پنُن حظ یوٗٹیوٗب ایپ چھِنہ آسان، پتہٕ تھاوو أسۍ ییٚتٮ۪ن، أسۍ وٕچھو کٔمِس کیٛاہ یی اَتٮ۪ن سجشنز۔ سجشنز چھِ تی یِوان، یی اَمہِ برونٛٹھ وٕچھان اوس۔ آو سمجھ؟ چھَنہ گژھان؟ بہٕ چھُس أتھی تَرِ فِکرِ، کٕہٕنۍ وارِ نہٕ۔ یِم کَرَن ہِسٹرٛی اَمے ساتہٕ کٕلیر، ہا؟ توتہِ تَرِ تھوڑا بہت فِکرِ۔ تۄہہِ چھِ سمجھ یِوان؟ بہٕ چھُس تَوَے چھُ، وۄنۍ توٚر نہ اَسہِ فِکرِ کہِ توبہٕ چھُ کَرُن، اَتھ منٛز چھِ پہل کَرٕنۍ، وٕنکٮ۪سٕے چھُ کَرُن۔ کیٛازِ أمِس چھُ پَتہٕ شیطان یِوان، وَلہٕ وۄنۍ چھُ سہلٕے۔ وٕنکٮ۪سٕے اگر کٲنٛسہِ غلطی کانٛہہ گژھان چھِ، حرام کٲری منٛز چھُ کانٛہہ، ہاں، اَتھ گیملِنٛگ منٛز چھُ کانٛہہ، چھُنہ، اَتہِ چھُ دروازٕ بنٛد کٔرِتھ، یہِ کیٛاہ ژھٕنان، گیملِنٛگ آسان گِنٛدان، أمِس آسان لَچھِ ووٚدُے رۄپیہِ اَتھ منٛز کوٚرمُت ضایع۔ اور یِتھَے پٲٹھۍ کورِ لٔڑکہٕ اکھ أکِس سۭتۍ یِم حرام کٲری ہٕنٛدِس رِلیشن شِپَس منٛز آسان، فِلمہٕ آسان وٕچھان، ڈرامہ وٕچھان، وٕنکیٚسٕے چھُ کرُن أکِس اِنسانَس مُصمم اِرادٕ کہِ مےٚ ہسا چھُ یہِ سورُے ترٛاوُن، پہل کرٕنۍ۔ کیٛازِ اگر أمِس موت آو أتھۍ پٮ۪ٹھ، پتہٕ کیٛاہ جواب دِیہِ یہِ اللہ تعالیٰ ہَس؟ یا تہِ چھُ یہِ وَنان، رۄب نہ سا چھُیی نہٕ۔ یا تہِ چھُ کیٛاہ وَنان یہِ؟ رۄب چھُیی نہٕ، ٲخرت چھُیی نہٕ، تیٚلہِ گُزٲرِتن چاروٲے سٕنٛدۍ پٲٹھۍ زندگی۔ لیکن ییٚلہِ اَسہِ ایٖمان چھُ کہِ آخرت چھُ، رۄبَس برونٛٹھ کَنہِ چھُ جواب دِہی، رۄب پرٛژھِ کہِ وَن سا، ژےٚ کَتھ منٛز کوٚرُتھ یہِ پَنُن وقت ضایع، عمر کَتھ منٛز کٔرٕتھ ضایع، تیٚلہِ چھُ أکِس اِنسانَس پَنُن پان سُدھارُن۔ اَتھ منٛز چھِ پہل کَرٕنۍ۔ تۄہہِ سمجھ یِوان؟ پننہِ ایٖمان کھۄتہٕ چھُنہٕ بیٚیہِ کانٛہہ چیٖز قۭمتی۔ ڈگری ٲسۍتن، کیریَر ٲسۍتن، أکِس اِنسان سُنٛد بِزنِس ٲسۍتن، یہِ موبایل ٲسۍتن، کانٛہہ تہِ چیٖز ٲسۍتن، ایٖمان کھۄتہٕ چھُنہٕ کانٛہہ چیٖز بوٚڑ کِہیٖنۍ۔ کانٛہہ نفر چھُ وَنان، "بہٕ کیٛاہ کَرٕ؟ بہٕ حظ چھُس موبایلہٕ ذٔریعہٕ گۄنہَن منٛز گژھان۔" ژھٕن پھٕٹرٲوِتھ، ژھٕن کٕنِتھ موبایل، ژےٚ کَتہِ چھُے تھاوُن موبایل؟ گٔژھِنۍ 10,000 رۄپیہِ نۄقصان ژےٚ رٮ۪تَس، گٔژھِنۍ۔ ژےٚ چھُے پَنُن ایٖمان بَچاوُن۔ نَتہٕ چھُ، ییٚلہِ اَسہِ پٔزی پٲٹھۍ یقیٖن آسہِ۔ ییٚلہِ اَسہِ پٔزی پٲٹھۍ یقیٖن آسہِ کہِ رۄبَس برونٛٹھ کَنہِ چھُ جواب دیُن۔ گوٚو غرض چھُ کہِ یعنی اہمیت ییٚمِچ کہِ توبَس منٛز گژھِ پہل کَرٕنۍ۔ کیٛازِ؟ جلدی کَرٕنۍ۔ کیٛازِ یہِ شخص وٕچھ اَسہِ، یہِ موٗد، أمِس لٔج نہٕ تٲرٕے پوٚتُس۔ اَسہِ کیٛاہ پَتہ چھِ کہِ أکِس اِنسانَس کَر یی موت۔ اللہ تعالیٰ دِیِن اَسہِ توبہٕ کَرنُک توفیٖق اور بیٚیہِ سانٮ۪ن عُمرَن منٛز کٔرِن اللہ تعالیٰ برکت عطا۔ اَسہِ دِیِن، یعنی اَسہِ کٔرِن خاتمہٕ ایٖمانَس پٮ۪ٹھ اللہ تعالیٰ۔ آمیٖن یا رب العالمین۔ اور سٔتِم چھُ تَران فِکرِ، سٔتِم فٲیدٕ وَنان، الرحمة بالخلق من صفات العلماء۔ وَنان لُکَن سۭتۍ یا تمام مخلوٗقَن سۭتۍ رحمتُک معاملہٕ کَرُن، یہِ چھُ آسان علماء ہٕنٛدۍ صفت۔ ہُہ اوس عبادت گُزار، تٔمِس اوس نہٕ علم، ہُہ آو تٔمِس ووٚنُس، "مےٚ حظ کٔرۍ مٕتۍ 99 قتل، مےٚ چھا کینٛہہ توبہٕ؟" ووٚنُس، "نہ کِہیٖنۍ۔" سیوٚدُے بیٚیہِ سختی سان، توتہِ وَنہِ حظ اَمہِ پَتہٕ بیٚیہِ زٕ ترٛےٚ لفظ، نہ، سختی سان۔ لیکن ییٚلہِ یہِ عٲلمَس نِش گوٚو، تٔمۍ کیٛاہ ووٚننَس؟ آ، کیٛازِ؟ اَکھ ووٚنُس، "گژھی۔ آ، ژےٚ چھُے توبہٕ۔" بیٚیہِ کیٛاہ ووٚننَس؟ "ژےٚ تہٕ توبَس درمیان کُس چیٖز گژھِ حٲیِل؟" یہِ ووٚننَس یِتھَے پٲٹھۍ، "ژےٚ تہٕ توبَس درمیان کیٛاہ گژھِ حٲیِل؟" یعنی کِہیٖنۍ گژھِ نہٕ۔ پَتہٕ کیٛاہ ووٚننَس؟ ووٚننَس، "ژٕ گژھ فلٲنۍ علاقَس منٛز، تَتہِ چھی عبادت گُزار شخص، تِمَن سۭتۍ کر رۄبَس عبادت، واپس یی زِ۔" وٕچھِو کوٗتاہ زیٖٹھ کَتھ کٔر أمۍ۔ گوٚو علماء چھِ آسان ساروی کھۄتہٕ رحمتُک معاملہٕ کرن وٲلۍ مخلوٗقس سۭتۍ۔ کیٛازِ؟ رحمت للعالمین ٲسۍ نا محمد رسول اللہ صلی اللہ علیہ وسلم۔ علماء چھِ تٔمۍ سٕے پیغمبر سٕنٛدۍ وارث۔ علماہن گژھِ رحمت منٛز تہِ أڑہن آسٕنۍ مِلیمٕژ، گژھِ نا آسٕنۍ؟ کیٛازِ وارث یُس آسان چھُ، تٔمِس چھُ پننِس مُورث سٕنٛدِ منٛز سٲری حصہٕ مِلان۔ یعنی اگر کانٛہہ گُزران چھُ گرس منٛز، أمۍ آسن ہوٚکھ زٔمیٖن، یعنی خۄشِک زٔمیٖن ترٛوومُت 10 کنال، ٲبی زٔمیٖن ترٛٲومٕتۍ 10 کنال، ہاں، مکان زٕ ترٛےٚ ترٛٲومٕتۍ، یِم أمِس وارث آسن، تِمن ترِ نا ہر کُنہِ منٛز حصہٕ۔ یِتھے پٲٹھۍ پیغمبر صٲب صلی اللہ علیہ وسلم ٲسۍ رحمت للعالمین۔ یِم علماء آسن، تِمن منٛز تہِ گژھِ یہِ رحمتُک حصہٕ آسُن مِلیومُت۔ تِم تہِ گژھن مخلوٗقس سۭتۍ کیٛاہ آسٕنۍ؟ رحم کرن وٲلۍ آسٕنۍ۔ یہِ چھُ اَتٮ۪ن اَسہِ تَران فِکرِ۔ یعنی أمۍ کیٛاہ کوٚر أمِس؟ أمۍ کوٚر أمِس رحمتُک معاملہٕ۔ یِتھ پٲٹھۍ رسول اللہ علیہ الصلوۃ والسلام نِش آو اکھ شخص، اکھ نوجوان، تٔمۍ ووٚن، "یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ دِیِو بدکٲری ہُنٛد اجازت۔" ییٚتہِ اگر کٲنٛسہِ مولوی صٲبَس گژھِ کانٛہہ کھڑا، تٔمِس سُہ آسہِ لُکو پومُت تٔتھی، تٔمِس کَتہِ دِن پوٚتُس جواب تہِ بوز؟ چھا؟ أسۍ چھِنہ اَمے اعتبار کران، ہے، گۄڈٕ چھِنہ أسۍ وٕچھُن أمِس کیٛاہ پرابلم چھِ۔ رسول اللہ علیہ الصلوۃ والسلام اوٚن سُہ برونٛٹھ کُن، فرموہَس، "ژٕ چھُکھ پسنٛد کران کہِ چانہِ ماجہِ سۭتۍ یی یُتھ چیٖز کرنہٕ؟" تٔمۍ ووٚن، "نہ حظ۔" فرموس، "باقٕے تہِ چھِنہٕ کران پسنٛد۔" پتہٕ فرموس، "یعنی ژٕ چھُکھ پننہِ بیٚنہِ خٲطرٕ یہِ چیٖز پسنٛد کران؟" ووٚنُن، "نہ حظ۔" فرموس، "باقٕے تہِ چھِنہٕ پننٮ۪ن بیٚنٮ۪ن سۭتۍ یہِ چیٖز پسنٛد کران۔" ماسہِ ہُنٛد ووٚنہس، پۄپھِ ہُنٛد ووٚنہس، اور اَمہِ پتہٕ کیٛاہ کوٚرہس؟ اَمہِ پتہٕ کوٚرُکھ دُعا أمۍ سٕنٛدِ خٲطرٕ۔ آ سمجھ؟ یعنی تفصیٖل، أمِس سۭتۍ کوٚرُکھ بالکل تفصیٖل سان کوٚرُکھ أمِس سۭتۍ حظ یہِ کلام۔ تۄہہِ سمجھ یِوان؟ گوٚو غرض چھُ کہِ علماء چھِ آسان، ییٚتٮ۪ن توٚر نا فِکرِ، أمۍ علماہن، یعنی أمۍ عالمن کِتھ پٲٹھۍ کٔر؟ بڑٕ نرمی سان کٔرٕن أمِس سۭتۍ کتھ۔ أمِس دِژٕن ہمت، ووٚنُس، "آ، ژےٚ گژھی توبہٕ قبوٗل۔" گوٚو اَتہِ تۆران فِکرِ کہِ علماء چھِ لُکن سۭتۍ کیٛاہ؟ رحمتُک معاملہٕ کران۔ لُکھ ما کران؟ لُکھ چھِنہٕ کران أمِس اِنسانس، یعنی یِم عالم علماء چھِ آسان، تِمن چھِنہٕ لُکھ کران اکثر اوقات قدر۔ لیکن علماء یِم آسان چھِ، ہاں، یعنی علماء حق یِم آسان چھِ، تِمن چھُ اجر آسان کٔمِس نِش؟ رۄبس نِش۔ آوا سمجھ؟ تِمن چھِ تمام اُمید آسان۔ یِتھ پٲٹھۍ اللہ تعالیٰ فرماوان سورہ دہرس منٛز، ہاں، لا، کیٛاہ چھُ؟ "لا نريد منكم جزاء ولا شكورا۔" تِم چھِ آسان ونان، "اَسہِ نہ حظ چھُنہٕ تُہُنٛد جزا اور شُکر گُزٲری ضوٚرتھ کِہیٖنۍ۔" آوا سمجھ؟ یہِ چھُ ییٚتٮ۪ن تران فِکرِ۔ وٕچھِو، علم کِتھ پٲٹھۍ چھُ أکِس اِنسانس منٛز یہِ رحمتُک معاملہٕ اَنان۔ چھا ٹھیٖک؟ اور ٲٹھِم سُہ گوٚو، کُنہِ ساتہٕ چھُ وۄنۍ، یعنی، سُہ وَنہٕ بہٕ تۄہہِ، کُنہِ ساتہٕ ییٚلہِ أکِس اِنسانَس اَنَن نا، یعنی، تنٛگ ییٚلہِ أمِس اَنَن، سُہ تہِ چھُنا اِنسانٕے آسان۔ اَکہِ دۄہ اوس وَنان، یہِ ڈاکٹر ظہوٗر مٔلِک صٲب اوس وَنان، غالباً تِموٕے وَنیو، ووٚنُن، رٲژ سٕنٛزِ 2 بَجہِ اوس تٔمِس کوٚرمُت أکۍ فون، کیٛاہ تام وِترَس مُتعلِق، رٲژ سٕنٛزِ 2 بَجہِ، تَمہِ ساتہٕ کُس تُلہِ تٔمِس فون؟ چھُنہ؟ یعنی پَتہٕ یُتھُے تنٛگ اَنان چھِ، سوال کٔرۍ کٔرۍ اور باقٕے، ہاں، تِم تہِ چھِ پَتہٕ اِنسانٕے، گوٚو اِنسانَن چھُ پَتہٕ، یعنی یِم عام لُکھ آسَن، تِمَن چھُ پَتہٕ علماہَن ہُنٛد، یہِ تِہُنٛد تہِ تھاوُن خیال کہِ یِم تہِ آسَن تھٔکۍ مٕتۍ، یِمَن تہِ آسہِ یہِ حظ یہِ تھکاوٹ گژھان، یِمَن تہِ ہیٚکہِ کُنہِ ساتہٕ، ہاں، یعنی یہِ گٔژھِتھ، اور یہِ بشری تقاضہٕ لحاظ۔ لیکن علماہَن منٛز چھِ أسۍ اکثر وٕچھان کہِ تِمَن منٛز چھُ رحمتُک پہلو آسان۔ اور ٲٹھِم سُہ گوٚو، ٲٹھِم فٲیدٕ وَنان، "إن المفتي قد يجيب بالخطأ۔" وَنان، یُس ہسا کُنہِ ساتہٕ فتوا دِنہٕ وول آسہِ، تٔمِس ہیٚکہِ کُنہِ ساتہٕ غلطی تہِ گٔژھِتھ۔ یُس یہِ گۄڈٕنیُک اوس، تٔمِس اوس نہٕ علم کِہیٖنۍ، تٔمِس کیٛاہ گٔے؟ غلطی۔ گوٚو کُنہِ ساتہٕ، گوٚو اَتہِ تَران فِکرِ، مُفتی سُنٛد فتویٰ، یعنی اگر تُہۍ کٲنٛسہِ پرٛژھِو کانٛہہ سوال، سُہ دی تۄہہِ جواب، سُہ بَنہِ نہٕ تُہٕنٛدِ خٲطرٕ دٔلیٖل پوٚتُس کینٛہہ۔ یعنی مثال کے طور پر پَتہٕ گٔیِو تُہۍ بیٚیِس نفرَس نِش، بیٚیِس کٲنٛسہِ عالمَس نِش، تٔمۍ ووٚنوُ تۄہہِ، نہ، أمۍ حظ چھُنہٕ یہِ ووٚنمُت صحیح، أمۍ حظ چھُ ووٚنمُت یہِ چھُ حلال، لیکن یہِ نہ سا چھُنہٕ حلال کینٛہہ، یہِ چھُ کیٛاہ؟ حرام۔ تُہۍ ؤنِو نہٕ، ہے، مےٚ کیٛاہ کَرٕ، رَٹَن تہٕ تٔمِس، مےٚ چھُ تٔمۍ ووٚنمُت یہِ چھُ حلال، بہٕ کَرٕ أتھۍ پٮ۪ٹھ عمل۔ مُفتی سُنٛد فتویٰ یا فٲصِل سُنٛد فٲصلہٕ چھُنہٕ حرامَس حلال بَناوان۔ چھُنہ کُنہِ ساتہٕ چھُ دۄن دَرٮ۪ن کُنہِ ساتہٕ تنازٕ پانہٕ ؤنۍ گژھان۔ پَتہٕ چھِ یِم گژھان فٲصلِس نِش۔ فٲصلِس چھِ یِم دۄنوَے، اَکھ چھُ آسان چرب زبان، یہِ فرموو رسول اللہ علیہ الصلوۃ والسلام۔ یہِ چھُنہ پَنٕنۍ دٔلیٖل کَران پیش، یہِ چھُ فٲصلہٕ چھُ دِوان ییٚمہِ سٕنٛدِس حقَس منٛز فٲصلہٕ، ہے، یہِ ہسا چھُ چونُے زٔمیٖن کَنال۔ سُہ ما وَنہِ پَتہٕ، ہے، مےٚ کیٛاہ چھُ، مےٚ دیُتُکھ، مےٚ خٲطرٕ گوٚو یہِ جٲیِز۔ نہ، یہِ گوٚو نہٕ جٲیِز۔ اگر ژےٚ پانَس پَتہ چھےٚ کہِ یہِ چھُنہٕ میون کِہیٖنۍ، فٲصلہٕ سُنٛد فٲصلہٕ بَنایہِ نہٕ یہِ چانہِ خٲطرٕ حلال۔ آوا سمجھ؟ یہِ فرموو رسول اللہ علیہ الصلوۃ والسلام، فرمووُکھ، تۄہہِ منٛز چھُ یِوان مےٚ نِش کانٛہہ فٲصلہٕ ہٮ۪تھ، اور کانٛہہ چھُ آسان چرب زبان، بہٕ ہسا چھُس تٔمۍ سٕنٛدِس حقس منٛز فٲصلہٕ کران، سُہ زٲنۍ زیو، ییٚمہِ سٕنٛدِس حقس منٛز بہٕ فٲصلہٕ کرو، اور سُہ اوسُو نہٕ تَمیُک حق تھاوان، بہٕ چھُسو تٔمِس جہنمُک ٹُکرٕ اکھ دِوان اَتھس کٮ۪تھ۔ وۄنۍ چھو تۄہہِ پنٕنۍ مرضی، سُہ رٔٹوا کِنہٕ۔ گۄڈٕ توٚر فِکرِ کہِ یعنی کُنہِ ساتہٕ یُس یعنی مُفتی آسہِ، فتویٰ دِنہٕ وول آسہِ، أمِس ہیٚکہِ کُنہِ ساتہٕ خطا تہِ، یِتھ پٲٹھۍ أمِس، یُس یہِ راہب اوس، یِتھ پٲٹھۍ أمِس یہِ حظ یہِ خطا۔ آ سمجھ؟ گوٚو یہِ چھُ اَتٮ۪ن، یہِ کٔژِم فٲیدٕ چھُ تران فِکرِ اَسہِ؟ ٲٹھِم فٲیدٕ۔ اور بیٚیہِ چھِ أسۍ وٕچھان کہِ یعنی أمۍ کیٛاہ ووٚن أمِس؟ أمۍ ووٚن أمِس، ہے، ژےٚ ووٚن توبہٕ گژھِ نہٕ قبوٗل کِہیٖنۍ۔ ہُمۍ ژھُنُن پوٚتُس کیٛاہ کٔرِتھ؟ یہِ تہِ ژھُنُن قتل کٔرِتھ۔ کیٛازِ؟ أمۍ ووٚن کہِ ییٚلہِ أمۍ کوٚر أمۍ سٕنٛدسٕے فتوہَس پٮ۪ٹھ عمل۔ ووٚن، ییٚلہِ وۄنۍ بہٕ مایوٗسٕے گوٚمُت چھُس، اس لیے وۄنۍ کَتھ چھُ؟ بہٕ ژھٕنہوکھ تام کیٛاہ؟ بہٕ ژھٕنکھ بیٚیہِ ہن، بیٚیہِ تہِ کینٛہہ نفر وٕڈٲوِتھ، ہاں؟ اس لیے یہِ چھُ اَتٮ۪ن اَسہِ تران فِکرِ ٲٹھِم۔ اور نٔوِم چھُ تران اَتٮ۪ن بیٛاکھ فٲیدٕ فِکرِ، وَنان، اَتھ منٛز چھُ اِشارٕ إلى قلة فتنة الراهب۔ یُس یہِ عبادت گُزار شخص چھُنہ اوسمُت، یہِ چھُ اوسمُت دانٲیی تہِ چھَنہٕ أمِس منٛز ٲسمٕژ۔ یعنی، وٕچھِو کیٛازِ چھَنہٕ دانٲیی أمِس ٲسمٕژ۔ أمِس، اگر أمِس علم تہِ آسہِ ہا نا، ہے، أمِس ہا گژھِ نہٕ توبہٕ قبوٗل، توتہِ آو نا أمِس یور ووٚنُس، ہے، مےٚ چھِ کٔرمٕتۍ 99 قتل۔ أمِس اوس نا وَنُن بَڑٕ، یعنی بَڑٕ أکِس اَصٕل اندازَس منٛز وَنُن، تاکہِ أمِس ژھٕنہِ نہٕ یہِ مٲرِتھ۔ أمۍ نیوٗ أمِس سیوٚدُے ؤنِتھ، ڈایریکٹ۔ گوٚو اَتہِ تران فِکرِ، أمِس چھَنہٕ دانٲیی تہِ ٲسمٕژ کِہیٖنۍ تہِ۔ چھُنہ وَنان، چھُنہ بادشاہَن أکۍ ییٚلہِ خواب وٕچھ، تہٕ تٔمۍ ووٚنُن، مےٚ ہسا وٕچھ خوابَس منٛز سٲری دَنٛد نیٖرِتھ مےٚ ژَلان۔ تٔمِس ٲسۍ کَران، گوٚو تٔمِس تعبیٖر کَرَن وول، تٔمۍ ووٚنُس، ژےٚ مَرنَے سٲری شُرۍ پانَس برونٛٹھ کَنہِ۔ تٔمۍ ووٚن، ژٕ وٕنہِ مٲرِتھ۔ چھِ وَنان، ژےٚ مَرنَے شُرۍ۔ پَتہٕ ییٚلہِ أکۍ بوٗز نا، سُہ گوٚو پوٚتُس، تٔمۍ ووٚنُس، ژےٚ چھے پنٛنِس خاندانَس منٛز ساروی کھۄتہٕ زیادٕ وٲنٛس۔ سُہ تہِ گوٚو نا تی؟ ٹھیٖک چھا؟ گوٚو اس لیے تٔمۍ ووٚن، أمِس دِیِو انعام۔ أمِس کیٛاہ دِیِو؟ أمِس دِیِو انعام۔ گوٚو غرض چھُ، یعنی اَتہِ چھُ تران فِکرِ، یُس یہِ راہب اوسمُت چھُ، أمِس چھَنہٕ دانٲیی تہِ تیٖژاہ ٲسمٕژ، عقلی چھُنہٕ اوسمُت ہٮ۪وان کٲم۔ ییٚلہِ نفر کانٛہہ یی، أمِس چھا، مےٚ چھِ 99 مٲرمٕتۍ وٕنیُک تام، یہِ چھُنہ وۄنۍ أمِس وٕچھُن، ہٮ۪س تھاوُن کہِ بہٕ کِتھ کٔنۍ کَرٕ۔ اگر حق حقٕے چھُ وَنُن، لیکن أمِس چھُ کیٛاہ وَنُن؟ حکمت سان وَنُن۔ گوٚو غرض چھُ، یہِ توٚر اَتٮ۪ن اَسہِ یہِ حظ یہِ فِکرِ۔ اور دوٚیِم چیٖز اَکھ اوس سُہ، اَکھ گوٚو اگر أمِس علم تہِ آسہِ ہا، دوٚیِم چھُ کہِ أمِس اوس نہٕ علم تہِ کِہیٖنۍ۔ تہٕ علمہٕ روٚستُے کوٚت چھُے ژےٚ دیُن أمِس، یعنی یہِ مشورٕ؟ علمہٕ روٚستُے کَتھ چھُ أمِس فتویٰ دیُن؟ مےٚ چھَنہٕ پَتہ۔ وۄنۍ چھِ تران فِکرِ کہِ أمِس چھِ ٲسمٕژ یہِ دانٲیی ہٕنٛز، دانٲیی چھِ یِہوٚے کہِ اَکھ اِنسان روزِ پنٛنِس لِمِٹَس منٛز، یہِ ما تہِ لگایہِ تَتھ منٛز وۄٹھ، ییٚلہِ نہٕ أمِس خبر چھےٚ کِہیٖنۍ تہِ۔ یُس یہِ علم آسان چھُ، یہِ چھُ أکِس اِنسانَس، یعنی، دانٲیی تہِ دِوان۔ أمِس شخصَس منٛز چھِ کیٛاہ یِوان؟ حکمت یِوان علمہٕ ذٔریعہٕ۔ تَوَے چھُ آمُت، یہِ چھُ خطیب بغدادی صٲب ذِکِر کران، بہرحال، اَمِچ سند چھَنہٕ تیوٗتاہ مضبوٗط کینٛہہ، لیکن تۄہہِ لَگیو اَتھ مَزٕ بوزنَس۔ یعنی، یہِ چھُ اَکھ، اَتھ منٛز چھِ نصیحت۔ وَنان، ابلیس چھُنہ ابلیس، وَنان، ابلیسَس پرُژھ اَکہِ ساتہٕ پنٛنیو، یِم حظ تٔمِس چیلہٕ چھِ، ووٚنُس، ہے، یُتھُے عالم گُزران چھُ، ژےٚ کیٛازِ چھُے تَمہِ ساتہٕ زبردست دُکھ گژھان؟ اگر وۄنۍ عابد گُزرِ، تَمہِ ساتہٕ چھُنہٕ تہِ تیوٗتاہ گژھان۔ ووٚنُکھ، وَلہٕ بہٕ ہاوو۔ گٔے تِم أکِس عابدَس نِش، وَنان، سُہ اوس عبادتَن منٛز۔ یِم آسان نا گٔمٕتۍ کُنہِ شکلہِ منٛز گٔے، ووٚنُس، ہے، یِمو کوٚر أمِس سوال، ووٚنُس، اللہ تعالیٰ ہیٚکیٛاہ یہِ کاینات ٹھوٗلَس منٛز بٔرِتھ؟ تٔمۍ ووٚنُکھ، مےٚ چھَنہٕ پَتہ کِہیٖنۍ۔ ابلیسَن ووٚنُکھ، وُچھ، یہِ گوٚو کُفرَس منٛز۔ کیٛازِ أمِس اوس نہٕ وَنُن اَتھ مےٚ چھَنہٕ پَتہ، أمِس اوس وَنُن آ۔ پَتہٕ گٔے تِم عالمَس نِش، وَنان، عالم اوس بِہِتھ، یہِ اوس پَنٕنٮ۪ن شاگردَن سۭتۍ، یِم ٲسۍ وٕنکیٚس، یعنی سُہ حلقہٕ، مجلسا اَکھ ٲس، یِم ٲسۍ تھوڑا اَسان۔ ووٚنُس، ہے، اللہ تعالیٰ ہیٚکیٛاہ ٹھوٗلَس منٛز کیٛاہ بٔرِتھ کاینات؟ تٔمۍ ووٚنُس، ہے، آ، بِلکُل ہیٚکہِ بٔرِتھ۔ ووٚنُس، کِتھ پٲٹھۍ؟ ووٚنُس، سُہ وَنہِ تَتھ کُن، تہٕ فیکون، سُہ گژھِ۔ ووٚنُس، وٕچھِو سا۔ تۄہہِ سمجھ یِوان، گوٚو یہِ عالمَس کیٛاہ چھِ آسان؟ عالمَس چھِ، یعنی، اَمہِ ذٔریعہٕ کیٛاہ یِوان؟ یعنی، أمِس چھُ گاش یِوان، أمِس چھِ روشنی یِوان قرآن سُنت کہِ علمہٕ ذٔریعہٕ۔ آوا سمجھ؟ گوٚو اس لیے یہِ چھُ اَتٮ۪ن اَسہِ تران فِکرِ، گوٚو أمِس شخصَس منٛز یہِ چھُ نٔوِم فٲیدٕ چھُ اَسہِ تران فِکرِ، دانٲیی تہِ چھَنہٕ أمِس منٛز ٲسمٕژ۔ گوٚو اَکھ اِنسان گژھِ بَڑٕ، یعنی، ہٮ۪س سان اور یہِ گژھِ پنٛنہِ عقلہِ گۄڈٕ کٲم۔ وٕچھِو تُہۍ، پنٛنٮ۪ن جذباتَن پٮ۪ٹھ گژھِ تھاوُن اَکھ اِنسان عقل، گوٚژھ نا؟ اور عقلہِ اور جذباتَن پٮ۪ٹھ کیٛاہ گوٚژھ تھاوُن؟ قرآن تہٕ سُنت۔ آوا سمجھ؟ گوٚو اس لیے اَکھ اِنسان گوٚژھ قرآن و سُنتٕچ لانٛکَم تھاوُن پنٛنہِ عقلہِ تہِ اور پنٛنٮ۪ن جذباتَن تہِ۔ ٹھیٖک چھا؟ گوٚو اس لیے یہِ توٚر اَسہِ نٔوِم فٲیدٕ فِکرِ۔ اَمہِ پَتہٕ چھِ یِوان لۄکٕٹۍ، تِم وٕنہِ بَچے کٔژ؟ 13 بَچے وٕنہِ، 13 فٲیدٕ، یِمَن لَگہِ نہٕ زیادٕ تۭر۔ دٔہِم چھُ تَران فِکرِ، دٔہِم فٲیدٕ چھُ تَران فِکرِ، سُہ گوٚو وَنان، أن الملائكة الموكلين ببني آدم يختلف اجتهادهم في حقهم بالنسبة إلى من يكتبونه مطيعا أو عاصيا۔ وَنان، یِم فرشتہٕ چھِنہ آسان، فرشتہٕ یِمن ذمہٕ دٲری چھِنہ آمٕژ دِنہٕ فرشتن کہِ تۄہہِ ہسا چھِو یِتھ پٲٹھۍ، یِتھ پٲٹھۍ کٲم، روح کڑُن، یعنی روح حٲصِل کرُن اور باقٕے، تِمن تہِ چھُ کُنہِ ساتہٕ اختلاف گژھان اجتہادس منٛز کہِ کانٛہہ وَنہِ، یہِ چھا وۄنۍ لیکھُن اَسہِ رحمت کٮ۪ن منٛز کِنہٕ یہِ کمن منٛز چھُ لیکھُن؟ کُنہِ ساتہٕ چھِ یِتھۍ چیٖز گژھان، ہمیشہِ نہٕ کینٛہہ، لیکن اَسہِ توٚر نا فِکرِ ییٚتٮ۪ن گوٚو۔ گوٚو کُنہِ ساتہٕ گژھان چھُ فرشتن تہِ پانہٕ ؤنۍ اجتہادس منٛز کیٛاہ؟ اختلاف، اور تِم کیٛاہ چھِ کران؟ پتہٕ چھِ تِمن تہِ پانہٕ ؤنۍ کیٛاہ اتھ متعلق بحث مُباحثہٕ گژھان۔ آوا سمجھ؟ گوٚو یہِ توٚر دٔہِم فٲیدٕ فِکرِ۔ اور کٔہِم چھُ تران اَسہِ فِکرِ، سُہ گوٚو فضل التحول من الأرض التي يصيب الإنسان فيها المعصية لما يغلب بحكم العادة على مثل ذلك۔ آوا سمجھ؟ یعنی فضیلت ییٚمِچ کہِ اکھ انسان یتھ زٔمیٖنس منٛز، یتھ علاقس منٛز گۄنہن کُن گوٚمُت آسہِ، أمِس پزِ تتہِ کیٛاہ؟ اگر أمِس پوٗرٕ توبہٕ آسہِ کرُن، مُکمل توبہٕ آسہِ کرُن، أمِس پزِ سۄ جاے ترٛاوٕنۍ۔ آوا سمجھ؟ ییٚلہِ مُمکِن آسہِ، أسۍ ما وَنو أمِس نیر، ژٕ ژھٕن مکانٕے کٕنِتھ ییٚتہِ، ژٕ گژھ بیٚیہِ جایہِ۔ لیکن ییٚلہِ مُمکِن آسہِ، مثال کالجس منٛز چھُ کانٛہہ پران، مےٚ چھِ اکثر یِوان یِم سوال، بہٕ حض اوسُس کالجس منٛز پران، بہٕ حض گوس فلٲنۍ حرام کٲری منٛز تتہِ، بہٕ کیٛاہ کرٕ وۄنۍ؟ مےٚ چھُ پتہٕ تتہِ کیٛاہ بیٚیہِ تِمے چیٖز یاد، أمِس کیٛاہ وَنو مشورٕ؟ ژٕ کر بیٚیِس کالجس منٛز ایڈمِشن۔ چھُنہ ٹھیٖک؟ کیٛازِ؟ أمِس چھُ پٮ۪وان پوٚتُس کیٛاہ تَتہِ؟ یہِ چھُ تَپٲری تِمَے دوس آسہِ تٔمِس، سۄے کمپنی آسٮ۪س، تِم کیٛاہ کَرَن؟ تِم کھینچَن أمِس بیٚیہِ تٔتھۍ منٛز۔ گوٚو اس لیے اَمِچ فضیلت چھِ کہِ تَوَے ووٚن أمِس أمۍ عالمَن، ووٚنُس، ژٕ مہٕ روز وۄنۍ پنٛنِس علاقَس منٛز، ژٕ گژھ بیٚیِس جایہِ، تَتہِ چھِ رٕتۍ نفر۔ آو تۄہہِ سمجھ؟ گوٚو اس لیے تَوَے چھُ، مثال، موبایلہٕ ذٔریعہٕ چھُ اَکھ اِنسان گۄنہَن منٛز گژھان، توبہٕ کیٛاہ گوٚو مُکمل؟ یہِ موبایل بدلاوُن، یہِ نہٕ کینٛہہ کہِ تُہۍ ژھٕنِو یہِ کٕنِتھ پَتہٕ أنِو I phone. یعنی مطلب سُہ فون یَتھ منٛز نہٕ یہِ پَتہٕ ہیٚکہِ یہِ، یعنی، یہِ استعمال کٔرِتھ کینٛژھس ٹایمَس خٲطرٕ، یُتھ أمِس ڈِسپلن یی۔ یُتھ أمِس کیٛاہ یی؟ اَکھ کِتاب چھِ، تَتھ چھُ ناو ڈِجِٹل مِنِملِزم۔ کیٛاہ چھُ ناو؟ ڈِجِٹل، سۄ چھِ أتھۍ پٮ۪ٹھ لیٖچھمٕژ کِتاب، یعنی یہِ کِتھ کٔنۍ کَرو أسۍ یہِ ٹیکنالجی کم کھۄتہٕ کم استعمال۔ تَتھ منٛز چھُس وَنان سُہ اَکھ ٹیکنیٖک، وَنان چھُ 30 دۄہَن ترٛٲیِو سا مثال تُہۍ فون استعمال کَرُن، یعنی یِم ایپس ویپس استعمال کَرنہِ ترٛٲیِو، سارے کٔرِو۔ پَتہٕ 30 دۄہ گٔژھِتھ کٔرِو اَکہِ اَکہِ استعمال۔ فیس بُک، مےٚ کیٛاہ کیٛاہ فٲیدٕ چھُ اَمہِ سۭتۍ مِلان؟ اگر مےٚ فٲیدٕ مِلان چھُ، تیٚلہِ تھاوَن بہٕ موبایلَس منٛز۔ اگر نہٕ فٲیدٕ مِلان، تیٚلہِ کَتھ چھُ تھاوُن؟ آز چھُ فیس بُک تہِ گوٚمُت گنٛدٕ، اِنسٹاگرٛام تہِ گنٛدٕ، چھُنہ تَتھ چھِ تِم گنٛدگی أمِس نیران پٮ۪ٹھ کَنۍ۔ وۄنۍ چھُنہ ماہِ رمضان یِنہٕ وول، أسۍ ہٮ۪کو نا کٔرِتھ اَتھ ماہِ رمضانَس منٛز ڈِجِٹل مِنِملِزم، ہٮ۪کو نا کٔرِتھ ماہِ رمضانَس منٛز؟ ہسا کَرو سارنٕے۔ مےٚ چھِ وٕچھمٕتۍ واریاہ نفر، تِم چھِ وَنان، "ہے، أسۍ نہ سا چلاوو نہٕ یَتھ رٮ۪تَس موبایل۔" تِم چھِنہٕ بالکل پوٚتُس یِم ایپس اور باقٕے چیٖز استعمال کران، سورُے ٹایم کَتھ سۭتۍ دِوان؟ قرآنَس سۭتۍ۔ اور پَتہٕ یُتھُے ماہِ رمضان مۄکلہِ نا، تُہۍ وٕچھِو تِمَن آسہِ تیوٗتاہ ایٖمان گوٚمُت، یعنی رۄب سٕنٛدِ طرفہٕ عطا، تِم ہٮ۪کَن یِمَن فِتنَن پوٚتُس مُقابلہٕ کٔرِتھ۔ گوٚو غرض چھُ، یہِ توٚر اَسہِ فِکرِ کہِ یُس، یعنی فضیلت ییٚمِچ کہِ اَکھ اِنسان کیٛاہ کَرِ، یۄس، یعنی یہِ آسہِ سُہ علاقہٕ یَتھ منٛز یہِ گۄنہَن منٛز گوٚمُت آسہِ، یہِ ترٛاوِ سُہ، یہِ گژھِ بیٚیِس کُنہِ علاقَس کُن مُنتقل۔ تۄہہِ سمجھ یِوان؟ یہِ کٔژِم اوس؟ یہِ اوس کٔہِم۔ اور بٔہِم چھُ تران فِکرِ، وَنان اَتھ منٛز چھُ فيه إشارة إلى أن التائب ينبغي له مفارقة الأحوال التي اعتادها۔ یہِ چھُ أتھۍ سۭتۍ تھاوان تعلق، یہِ چھُ ابن حجر صٲب ذِکر کران، کہِ یَتھ منٛز چھُ اِشارٕ کہِ یُس توبہٕ آسہِ، توبہٕ کرِ، تٔمِس پَزَن تِم احوال ترٛاوٕنۍ، یِمَن ہُنٛد أمِس عادت اوس گوٚمُت۔ یعنی یہِ چھُ ہُتھ سۭتۍ تھاوان تعلق، لیکن تھوڑا بہت چھُ یہِ ڈِفرنٹ۔ مثال کے طور پر، کانٛہہ نفر اوس گۄنہَن منٛز، یا کانٛہہ نفر چھِنہ آز آسان یِمَے حرام کٲری ہٕنٛدۍ رِشتہٕ، ہاں، بہٕ چھُس اکثر دِوان یہِ ایگزامپل، یا یہِ اوس کیٛاہ کران، اللہ تعالیٰ بچٲوِن، نشس منٛز یا باقین منٛز اوس یہِ گرفتار، اور پتہٕ یُتھُے یہِ اوس نا یِم چیٖز استعمال کران، یہِ اوس گژھان فلٲنۍ ہوٹلس منٛز، یہِ حظ یہِ پتہٕ، یہِ رِستہٕ کھیٚنہِ، کباب کھیٚنہِ۔ رِستہٕ کھیوٚن، کباب کھیوٚن کیٛاہ چھُ، جٲیز کِنہٕ ناجٲیز؟ جٲیز۔ لیکن یہِ کیٛاہ اوس کران، یُتھُے یہِ ہُہ کٲم اوس کران، پتہٕ اوس یہِ گژھان فلٲنۍ جایہِ پتہٕ، یعنی بتہٕ کھٮ۪نہٕ خٲطرٕ یا کانٛہہ۔ أمِس یُتھُے أمۍ وۄنۍ توبہٕ کوٚر نا، أمِس پزِ نہٕ تتھ جایہِ وۄنۍ گژھُن، حالانکہ تتہِ اوس یہِ کران جٲیز کٲم، لیکن امہِ سۭتۍ کیٛاہ پیٚیہِ أمِس؟ امہِ سۭتۍ پیٚیہِ أمِس سُے یاد، ہے، بہٕ کیٛاہ اوسُس امہِ برونٛٹھ کران؟ أمِس پزِ وۄنۍ بدل کانٛہہ جاے اختیار کرٕنۍ۔ آوا سمجھ؟ گوٚو اس لیے امہِ سۭتۍ تہِ أکِس انسانس پزن تِم ٹیکنیکس استعمال کرنہِ، ییٚمہِ سۭتۍ نہٕ یہِ پتہٕ واپس گۄنہن کُن گژھِ۔ اتھ منٛز چھُ اَسہِ یہِ فٲیدٕ اَسہِ تران فِکرِ۔ گوٚو یہِ کٔژِم اوس؟ یہِ اوس بٔہِم۔ اور ترٛوٲہِم فٲیدٕ چھُ تران فِکرِ، سُہ گوٚو صحبت اہل الخیر والصلاح۔ یِم خٲرٕ وٲلۍ آسن اور رٕژر وٲلۍ آسن، علماء آسن، عبادت کرن وٲلۍ آسن، تِہنٛز صحبت اختیار کرٕنۍ، تاکہِ أمِس کیٛاہ میلہِ؟ حِصہٕ تَمہِ ذٔریعہٕ۔ مثال، اگر أسۍ مسجد منٛز آسو نا، مطلب، أسۍ زن کرو مشورٕ، آز سا بیٚہمو مسجد منٛزٕے راتس۔ یُس کانٛہہ موبایل آسہِ چلاوان یا فِلم آسہِ ہا وٕچھان، سُہ ما وٕچھِ مسجد منٛز؟ اگر نہٕ کانٛہہ آسہِ ہا، مثال، تہجدس وۄتھان کِہیٖنۍ، سُہ تہِ وۄتھِ، سُہ وَنہِ، "یِمے وٲتۍ باقٕے تہٕ بہٕ تہِ وۄتھٕ۔" یعنی کیٛاہ، یِمن ہاونہٕ خٲطرٕ کُنہِ ساتہٕ چھُ أمِس حِصہٕ مِلان أنٛدرٕ کہِ بہٕ تہِ کرٕ۔ ییٚلہِ یہِ وٕچھان چھُ پننہِ کھۄتہٕ بُرٕ نفر، أمِس چھِ تِمے بنان پوٚتُس رول ماڈل۔ اگر ہسا یہِ یوٗتاہ، نعوذ باللہ من ذالک، چرس چٮ۪وان چھُ، بہٕ گوٚژھُس أمۍ سٕنٛدِ کھۄتہٕ پاو زیادَے چیٚنۍ۔ آو سمجھ؟ چھُنہ پوٚتُس، چھُنہ أڑۍ چرس چٮ۪وان۔ سُہ اوس نا سُہ اکھ نفر، سُہ اوس چرس چٮ۪وان، سُہ اوس پتہٕ، تٔمِس اوس باسان پتہٕ بُلبُل تہِ چھُ مےٚ سۭتۍ کتھ کران۔ یہِ وَنہِ کہِ مےٚ گوٚژھ ہانٛگُل تہِ باسُن کتھ کران۔ ٹھیٖک چھا؟ گوٚو غرض چھُ، تہِ گوٚژھ نہٕ گژھُن کینٛہہ۔ کیٛاہ گوٚژھ؟ یہِ گوٚژھ اہلِ خیرن سۭتۍ روزُن، رٕتٮ۪ن صحبت تھاوَن والٮ۪ن سۭتۍ، یعنی رٕتۍ، یعنی اَصٕل نفر، عبادت گُزار، علمہٕ وٲلۍ، تِم کیٛاہ بَنَن؟ یہِ کَرِ تِمَن اقتدا، تِم بَنَن أمۍ سٕنٛدِ خٲطرٕ کیٛاہ؟ رول ماڈل رٕژرَس منٛز۔ اور یُتھُے تِم بَنَن أمۍ سٕنٛدِ خٲطرٕ رول ماڈل رٕژرَس منٛز، یہِ بَنہِ باقیَن خٲطرٕ۔ أسۍ چھِنہ دُعا کَران رۄبَس، "وَاجْعَلْنَا لِلْمُتَّقِينَ إِمَامًا"، رۄبا، اَسہِ بَناو مُتقیَن ہُنٛد اِمام۔ مطلب کیٛاہ چھُ؟ یِم مُتقی لُکھ آسَن، تِم گژھن اَسہِ وٕچھِتھ دیٖنَس پٮ۪ٹھ عمل پوٚتُس کَرُن۔ تِم گژھن وَنٕنۍ، "یہِ کوٗتاہ بہتریٖن شخص چھُ۔" أسۍ گژھو نہٕ کیٛاہ؟ یِتھ پٲٹھۍ فرعون بَنیو کَمَن؟ بدکارَن ہُنٛد اِمام۔ أسۍ گژھو نہٕ تِتھ پٲٹھۍ بَنٕنۍ، أسۍ گژھو رٕتٮ۪ن نفرَن ہٕنٛدۍ، یعنی گایِڈ بَنٕنۍ، گایڈَنس، یعنی أسۍ گژھو تِہِنٛدِ خٲطرٕ رول ماڈل بَنٕنۍ۔ اَسہِ چھَنہٕ عمل تَمہِ خٲطرٕ کَرٕنۍ کینٛہہ، عمل چھِ کَرٕنۍ رۄب سٕنٛدِ خٲطرٕ، لیکِن أسۍ گژھو باقیَن ہٕنٛدِ خٲطرٕ، یعنی بَنٕنۍ کیٛاہ؟ روشنی ہٕنٛدۍ منارٕ گژھو أسۍ بَنٕنۍ، یِمَن کُن وٕچھِتھ لُکھ کیٛاہ وَتھ آسَن حٲصِل کَران۔ گوٚو اس لیے چھُ اَسہِ تَران فِکرِ اہلِ خیرَن ہٕنٛز صحبت اختیار کَرٕنۍ، رٕتٮ۪ن سۭتۍ روزُن۔ تَوَے چھُ، وٕچھِو تُہۍ، یُتھُے کٲنٛسہِ نِکاح چھِنہ کَران، پَتہٕ کیٛاہ کَرنہِ خٲطرٕ گژھان گۄڈٕ سُہ تور؟ تُہۍ کیٛاہ چھِو تَتھ وَنان؟ اگر کُنہِ جایہِ رِشتہٕ آو، پَتہٕ چھِنہ سوزان کینٛہہ نفرَن تور، تِم کیٛاہ، یِم حظ محلَس چھِ دِوان نظر، تَتھ کیٛاہ چھِو تُہۍ وَنان؟ چھا پَتہٕ، یعنی گَرٕ وٕچھِنۍ نہٕ کینٛہہ، گۄڈٕ چھا نیٚبٕرۍ کِنۍ معلوٗم کَران، تَتھ کیٛاہ وَنان چھِو تُہۍ؟ سَرٕ کَرُن، سَرٕ خَر کَرُن چھُنہ تِم کَران۔ گوٚو تٔمِس چھُنہ خانٛدَر آسان کَرُن، پَتہٕ چھِ وَنان، یہِ کیُتھ چھُ، کیٛاہ چھُس، عادت ما چھُس، اورٕ یورٕ چھِنہ أسۍ وَنان۔ گوٚو تُہۍ تِتھَے پٲٹھۍ دوس ییٚلہِ بَناوون کانٛہہ، أمِس مُتعلِق تہِ چھُ گۄڈٕ سَرٕ خَر کَرُن۔ یہِ کیُتھ دوس چھُ؟ کیٛازِ رسول اللہ علیہ الصلوۃ والسلام فرموو، "المرء علی دین خلیلہ"، شخص چھُ آسان دوستہٕ سٕنٛدِس دیٖنَس پٮ۪ٹھ۔ "فلینظر احدکم بمن یخالل"، او کما قال علیہ الصلوۃ والسلام، فرمووُکھ، تُہۍ وٕچھِو سا، تُہۍ کُس چھُون دوس بَناوان؟ یِتھَے پٲٹھۍ چھُنہٕ دوس بَناوُن کانٛہہ تہِ، بلکہِ وٕچھُن چھُ أمِس کہِ، یعنی أمِس یہِ کَم کالٹیٖز چھُ تھاوان، اَمہِ سۭتۍ کُس کُس رُت چیٖز گژھِ مےٚ حٲصِل۔ آوا سمجھ؟ اگر أمِس منٛز بُرٲیی چھِ، اگر یہِ سگریٹ چٮ۪وان چھُ، حرام کٲری منٛز چھُ، أمِس سۭتۍ گٔے نہٕ دوستی تھاوٕنۍ۔ نہ۔ یہِ کٔژِم اوس؟ 13ہِم۔ 14ہِم چھُ تران فِکرِ، یَتھ منٛز چھُ اَسہِ تران فِکرِ فضل العالم علی العابد۔ چھُنہ؟ اس لیے یَتھ منٛز تر فِکرِ عالمہٕ سٕنٛز فضیلت کٔمِس پٮ۪ٹھ؟ عابدس پٮ۪ٹھ۔ بلکہِ رسول اللہ علیہ الصلوۃ والسلام فرموو نا، عالمہٕ سٕنٛز فضیلت چھِ عابدس پٮ۪ٹھ، یِتھ پٲٹھۍ 14ہمہِ زوٗنہِ فضیلت چھِ کَمن پٮ۪ٹھ؟ تارکن پٮ۪ٹھ۔ کیٛازِ 14ہمہِ زوٗنہِ ہٕنٛز روشنی چھِ سٲرسٕے پھٔہلان، تارکس چھِ پنٕنۍ روشنی تٔتھی آسان۔ چھا ٹھیٖک؟ گوٚو اس لیے اَتہِ توٚر فِکرِ عالم سٕنٛز فضیلت۔ وٕچھِو، أمۍ کیٛاہ ووٚن أمِس؟ أمۍ ووٚن أمِس، توبہٕ تہِ گژھی قبوٗل۔ بیٚیہِ دیُتنَس مشورٕ کہِ ژٕ کِتھ کٔنۍ روزکھ پَتہٕ اَتھ توبَس پٮ۪ٹھ دائم؟ ژٕ ما سا روز اَتھ علاقَس منٛز۔ یِہوٚے چھُ عالمَس چھِ یِہوٚے فضیلت۔ عالم چھُ خٲرچہِ وَتہٕ ہاوان تہِ اور پَتہٕ بیٚیہِ کُن برونٛٹھ کُن تہِ أمِس رہنمٲیی کَران۔ آوا سَمجھ؟ گوٚو اس لیے یہِ چھُ اَسہِ تَران فِکرِ کہِ عالم سٕنٛز فضیلت کیٛاہ چھےٚ عابدَس پٮ۪ٹھ۔ عابدَس چھُ پَنُن خٲر عبادت کَرَن وٲلِس گژھان حٲصِل، لیکِن عالم چھُ کیٛاہ؟ أمۍ سٕنٛدِ کھۄتہٕ زیادٕ تھزر بجر تھاوان۔ اور 14ہِم چھُ تَران فِکرِ، 15ہِم فٲیدٕ چھُ تَران فِکرِ، یہِ چھُ ہُشار، ہا؟ اللہ تعالیٰ کٔرِنَس برکت۔ اچھا، وٕچھِو تُہۍ، اَمہِ تَل آو اَکھ استدلال کَرنہٕ، یہِ چھُ اَکھ نۄقطہٕ، سُہ گوٚو کہِ اللہ تعالیٰ ہَن سوٗز فرشتہٕ، لیکِن کَتھ شکلہِ منٛز؟ اِنسان شکلہِ منٛز۔ اَتہِ چھُ تَران فِکرِ کہِ اِنسان ہسا چھُ، آدم سٕنٛدۍ اولاد یِم چھِ، تِمو منٛز چھِ شخص آسان، تِم چھِ یَتھ قٲبِل تہِ کہِ تِم ہٮ۪کَن فرشتَن درمیان اگر اختلاف گژھِ، تِم ہٮ۪کَن سُہ حل۔ کیٛازِ رۄبَن سوٗزُکھ یہِ فرشتہٕ کَتھ شکلہِ منٛز؟ ہُمن فرشتن ٲس نہٕ پتہ کہِ یہِ چھُ فرشتہٕ، تِمن اوس پتہ یہِ چھُ انسان۔ گوٚو تِمن اوس وننہٕ آمُت گۄڈٕنیتھٕے، یہِ ہسا ہیٚکہِ نہٕ کانٛہہ انسان فٲصل بنٲوِتھ۔ اتہِ توٚر فِکرِ یہِ۔ یِنہٕ تُہۍ پتہٕ ؤنِو، بہٕ ہسا اوسُس راتھ تہٕ فرشتہٕ آیہِ پوٚتُس مےٚ نِش فٲصلہٕ کرنہٕ خٲطرٕ۔ سُہ چھُنہٕ، یعنی اَسہِ چھُ تران فِکرِ، ییٚتٮ۪ن توٚر اَسہِ فِکرِ کہِ یعنی انسانس ہسا چھِ یہِ کیپیبلٹی، اگر فرشتن اختلاف گژھِ، یعنی یِتھ پٲٹھۍ اتھ قصس منٛز گوٚو، آز نہٕ کینٛہہ۔ تہٕ سُہ کیٛاہ چھُ؟ انسانس چھُ یوٗتاہ تھزر تہٕ سُہ گژھِ نا، یعنی سُہ چھُ سُہ انسان یُس پٔزۍ پٲٹھۍ اللہ تعالیٰ سُنٛد یہِ آسہِ، بندگی کرن وول آسہِ۔ لیکن یعنی یہِ چھُ سیوٚدُے کتھا، یہِ کوٚر، یہِ لوٚگ اَسہِ تیٚلہِ پتہ ییٚلہِ اَسہِ رسول اللہ علیہ الصلوۃ والسلام بیان گوٚو۔ تَوَے اَتھ چھُ لیکھان ابن حجر صٲب، استدل، یہِ ہسا آو استدلال کرنہٕ۔ یعنی یہِ چھُنہٕ تیوٗتاہ مضبوٗط پوینٹ، لیکن یعنی بہرحال یہِ چھُ آمُت ذِکر کرنہٕ۔ یہِ کٔژِم اوس؟ 15ہِم فٲیدٕ اوس یہِ۔ اور 16ہِم فٲیدٕ چھُ تران فِکرِ، سُہ گوٚو ان، یعنی ان للحاکم اذا تعارضت عنده الاحوال وتعددت البینات ان یستدل بالقرائن۔ اگر ہسا عالم یُس چھُنہ عالم، اگر کانٛہہ عالم آسہِ یا کانٛہہ یِتھے پٲٹھۍ کانٛہہ فٲصل آسہِ، حاکم، اگر تٔمِس کُنہِ ساتہٕ یعنی حالاتن منٛز کُنہِ ساتہٕ ٹکراو گژھِ، یعنی تٔمِس نِش آو کانٛہہ فٲصلہٕ، تٔمِس تہِ آیہِ نفر کینٛہہ کرنہٕ، کیٛاہ کرنہٕ خٲطرٕ؟ فٲصلہٕ کرنہٕ خٲطرٕ۔ اور تِمن اتہِ چھُ وٕچھان سُہ کانٹرڈکشنز، یِم چھِ اکھ چیٖز ونان، یِم چھِ بیٛاکھ چیٖز ونان۔ أمِس پزِ کیٛاہ کرٕنۍ کٲم؟ أمِس پزن وٕچھِنۍ سپورٹنگ ایویڈنسز کینٛہہ، یا اتہِ ما چھُ کینٛہہ ننان کانٛہہ چیٖز، أمِس پزِ تٔتھۍ بُنیادس پٮ۪ٹھ فٲصلہٕ۔ یِتھ پٲٹھۍ سلیمان علیہ الصلوۃ والسلام اوس، یُتھُے تِم زنہِ زٕ آیہِ، تہٕ اکھ زٔنۍ ٲس ونان، "یہِ بچہِ چھُ کیٛاہ میونُے؟" بیٛاکھ زٔنۍ ٲس ونان، "یہِ چھُ بچہِ میونُے۔" سلیمان علیہ الصلوۃ والسلامن ووٚن، "ہے، أنِو شرٛاکھ، أمِس کیٛاہ کرو؟ زٕ ٹُکرٕ۔ کیٛاہ کروس؟ اوٚڑ دِمو ژےٚ، اوٚڑ دِمو ییٚمِس۔" اَکہِ ووٚن، "ٹھیٖک چھُ، کٔرِوس۔" بیٚیہِ ووٚن، "نہ، دِیِو حظ أمِس، مےٚ چھُنہٕ ضوٚرَتھ۔" سلیمان علیہ الصلوۃ والسلام ووٚن أمِس، "یہِ چھُ چونُے بچہِ۔" چھُنہ؟ گوٚو قرائن۔ یِتھَے پٲٹھۍ چھُ آمُت، مثال کے طور پر، أکِس قاضیَس مُتعلِق چھُ آمُت، مطلب، یہِ چھُنہ قٕصہٕ یِم آسان۔ اَکہِ دۄہ آو اَکھ نفر، اور بیٚیہِ اَکھ زٔنۍ، یہِ نفر اوٚنُکھ رٔٹِتھ اور یہِ زٔنۍ چھِ وَنان، وَنان چھِ، أمِس حظ چھِ یِم 4000 رۄپیہِ، یِم حظ نی، یِم نی أمۍ مےٚ۔ أمی نی مےٚ، یِم چھِ میٲنۍ اَصلی، مطلب، رۄپیہِ یا دِنار یا دِرہم۔ تہٕ اَتہِ ما چھِ دٔلیٖل، زٔنۍ چھِ وَنان، یہِ چھِ وَدان۔ قاضیَن ووٚن أمِس، ہے، ٹھیٖک چھُ، یہِ چھِ ٹھیٖک وَنان، یِم چھِ أمۍ سٕنٛدی پونٛسہٕ۔ ہیٚتِکھ أمِس نفرَس بِچارَس پونٛسہٕ، دِتِکھ أمِس کٔمِس؟ زَنہِ۔ یُتھُے یہِ زٔنۍ درٛاے نا نٮ۪بَر، أمِس ووٚنُکھ نیر۔ قاضیَن ووٚن أمِس نفرَس، ووٚنُس، نیر ہے أمِس پونٛسہٕ واپَس، یِم چھِ چٲنی پونٛسہٕ۔ کیٛاہ؟ سُہ دوٚر أمِس پَتَے۔ بَس یُتھُے أمِس تٔمۍ پونٛسہٕ أمۍ ہیٚتۍ، أمۍ حظ ژھٕنۍ أمِس کیٛاہ؟ مُخالہِ زٕ ترٛےٚ ؤلِتھ أمِس زَنہِ۔ أمِس چھُ خوٗن وَسان، أنِکھ یِم دۄنوَے بیٚیہِ واپَس رٔٹِتھ۔ قاضیَن ووٚن پَتہٕ أمِس نفرَس، یِم چھِ چٲنی پونٛسہٕ۔ اگر ژےٚ أمِس اوٚتَن تام آسہٕ ہَنتھ نِمٕتۍ، تیٚلہِ آسہٕ ہَنکھ ژٕ اَتھ حالتَس منٛز۔ ییٚلہِ أمِس یوٗتاہ طاقت گوٚو، أمۍ وٕنکیٚس دِفاع زبردست کوٚر، تیٚلہِ کیٛازِ اوٚتَن تام کیٛازِ کوٚرنَکھ نہٕ تیٚلہِ زخمی؟ تہٕ فِکرِ گوٚو، قاضی چھِ یِم چیٖز کیٛاہ آسان؟ یُس جج آسان چھُ، أمِس چھِ آسان کیٛاہ؟ اِسلٲمی قاضی تہِ ٲسۍ اَمہِ اعتبار آسان۔ یِتھَے پٲٹھۍ چھُنہ اَکہِ ساتہٕ اوس اَکھ نفر، یہِ آسیو تۄہہِ بوٗزمُت سٹوری، تٔمِس اوس گژھُن سفرَس۔ تٔمِس اوس گَرِ اوسُس کینٛہہ سۄن یا کانٛہہ چیٖز، تٔمۍ تھوٚو یہِ بیٚیِس نفرَس، دوٚپُس، "یہِ تھاو، یہِ چھُ امانت۔" یُتھُے یہِ اورٕ آو نا سفرٕ یورٕ واپَس، ہُمۍ ہیوٚت نہٕ أمِس مَٹے۔ ووٚنُس، "ہے، مےٚ اَتہِ نَسا چھُے نہٕ۔" گٔے یِم عدالتَس منٛز، قاضیَس نِش۔ قاضیَن ووٚن أمِس، ووٚنُس، "ہے، گواہ چھا کانٛہہ؟" ووٚنُس، "ہے، گواہ چھُنہٕ کٕہٕنۍ۔" ووٚنُس، "ہے، توتہِ کینٛہہ تَتٮ۪ن اوس نا کِہیٖنۍ، کُلا وُلا اوس نا تَتٮ۪ن کِہیٖنۍ؟" ووٚنُس، "ہے، اَہَن حظ، کُل حظ اوس تَتٮ۪ن۔" ووٚنُس، "نیر گژھ ژٕ تٔتھی، وٕچھ تَتٮ۪ن ما مِلی ژےٚ کینٛہہ نِشٲنی وِشٲنی ما مِلہِ تَتھ کُلِس نِش۔" سُہ درٛاو۔ ہُمِس ووٚنُن، "ژٕ بیٚہہ ییٚتھی۔" کٔمِس؟ ییٚمِس زَن دِژمٕژ ٲس وٲج یا کانٛہہ سۄنہٕ چیٖز۔ قاضی چھُ فٲصلہٕ کران۔ ہُہ چھُ بِہِتھ کُرسی پٮ۪ٹھ، کُنہِ جایہِ آسہِ سُہ بِہِتھ، سُہ آسہِ چایا وایا چٮ۪وان۔ منٛزَے دِژ قاضیَن کرٛٮ۪کھ۔ ووٚنُس، "سُہ آسیا ووتمُت تَتھ کُلِس نِش وٕنکیٚس؟" کَتھ کُلِس نِش؟ دوٚپُس، "نہ، وُنہِ حظ آسہِ نہٕ ووتمُت۔" ووٚنُس، "وَلہٕ ژٕ، ژےٚ چھُتھ أمِس کیٛاہ روٚٹمُت؟ ژےٚ کِتھ کٔنۍ آسی نَتہٕ پَتہ کہِ سُہ کُل کَتٮ۪ن چھُ؟" تۄہہِ سمجھ یِوان؟ گوٚو اس لیے غرض چھُ، یہِ کیٛاہ چھُ آسان؟ یہِ چھُنا چالٲکی آسان، دانٲیی آسان۔ گوٚو اس لیے غرض چھُ، یعنی یِتھَے پٲٹھۍ چھُ اَسہِ تَران فِکرِ، قاضی چھُ کیٛاہ کَران؟ قرائن استعمال۔ اَتٮ۪ن کِتھ کٔنۍ توٚر یہِ فِکرِ؟ یِمو فرشتو کیٛاہ وُچھ؟ أمۍ کیٛاہ ووٚن یِمَن تٔمۍ أکۍ فرشتَن؟ یہِ میٖنِو سا۔ یَتھ زٔمیٖنَس یہِ قریٖب آسہِ، چھُنا گوٚو؟ أمۍ کٔر کیٛاہ؟ ییٚتٮ۪ن نہٕ وۄنۍ ہٮ۪کہٕ ہن یِم فٲصلَے کٔرِتھ، کیٛازِ نفر اوس گُزریومُت۔ اس لیے اوس وۄنۍ فٲصلہٕ کَرُن۔ یِمو کیٛاہ کوٚر؟ یِمو کٔر بدل کینٛہہ طریٖقہٕ اَتھ خٲطرٕ استعمال۔ چھُنا؟ گوٚو اس لیے یہِ چھُ اَسہِ زَن تَران اَسہِ بیٛاکھ فٲیدٕ فِکرِ۔ اور سدٲہِم، ہا؟ سدٲہِم چھُ اَسہِ تَران فِکرِ، سُہ گوٚو سعة فضل الله ورحمته، اللہ تعالیٰ سٕنٛدِ فضلٕچ اور رحمتٕچ وُسعت۔ رۄب سُنٛد فضل اور رحمت کیٛاہ چھِ؟ وسیع۔ تُہۍ وٕچھِو، یعنی أمۍ کوٚر توبہٕ، اللہ تعالیٰ ہن کِتھ پٲٹھۍ کوٚر أمِس فضل، رۄبن کِتھ پٲٹھۍ بنٲو أمِس پتہٕ وَتھ آسان۔ کیٛازِ اللہ تعالیٰ فرماوان چھُ، "والذين جاهدوا فينا لنهدينهم سبلنا"، یِم سانہِ وَتہِ منٛز محنت کرن، أسۍ کھولو تِہنٛدِ خٲطرٕ پنٕنۍ وَتھ، أسۍ کرو تِمن پننٮ۪ن وَتن ہٕنٛز رہنمٲیی۔ لیکن بندس چھِ کوٗشش، بندس چھِ کوٗشش کرٕنۍ، اَسہِ خٲطرٕ چھِ کوٗشش۔ لیکن پتہٕ چھُ کیٛاہ؟ اللہ تعالیٰ سُنٛد فضل چھُ وسیع۔ اگر اکھ انسان اکھ قدم پکہِ، رۄب چھُ أمِس کٔژ قدم دِوان؟ 10 قدم۔ چھُنا آمُت حدیثس منٛز؟ گوٚو یہِ بندٕ چھُ کران، یعنی اکھ عمل، رۄب چھُ أمِس 700 گُنہٕ اجر دِوان، بلکہِ امہِ کھۄتہٕ زیادٕ اجر چھُس دِوان۔ رۄب چھُ أمِس وتن منٛز آسٲنی۔ آوا سمجھ؟ گوٚو یہِ چھُ اتٮ۪ن اَسہِ تران فِکرِ، یہِ سُہ گوٚو کہِ سعة فضل الله ورحمته، اللہ تعالیٰ سٕنٛدِ فضلٕچ اور رحمتٕچ کیٛاہ وُسعت، رۄب سُنٛد فضل اور رحمت کۭژاہ وسیع چھِ۔ تھٔکِو ما؟ بس وۄنۍ چھُنہٕ زیادٕ۔ اور اردٲہِم فٲیدٕ چھُ تران فِکرِ، اردٲہِم فٲیدٕ وَنان، "على الإنسان أن يبذل غاية الجهد في الوصول إلى المقصود"۔ اِنسانَس پَزِ پَنٕنۍ تمام محنت صرف کَرٕنۍ کَتھ خٲطرٕ؟ مقصدَس تام واتنہٕ خٲطرٕ۔ یوٗتاہ أمِس، یعنی ییٖژاہ أمِس وۄنۍ ہٮ۪کَتھ چھَنہ، تیٖژاہ گژھِ یہِ استعمال کَرُن۔ یِتھ پٲٹھۍ یہِ شخص اوس۔ یُتھُے یہِ باسیو نا أمِس مےٚ درٛاو وۄنۍ زنٛگَن زُو، یہِ کِتھ کٔنۍ لوٚگ پَکنہِ؟ سیٖنَس سۭتۍ، کھکھرِ کھکھرِ۔ گوٚو تیٚلہِ اِنسانَس کیٛاہ چھُ کَرُن؟ اِنسانَس چھِ کوٗشِش، رۄب چھُ اِنسان سٕنٛز کوٗشِش وٕچھان۔ یہِ چھا کوٗشِش کَران کِنہٕ؟ پَتہٕ أمِس گوٚوا مقصد حٲصِل کِنہٕ کِہیٖنۍ، سُہ چھُ الگ مسلہٕ۔ رۄب کوٗتاہ کَرِ أمِس عطا، لیکن أمِس کیٛاہ چھِ کَرُن؟ أمِس چھِ کوٗشِش۔ کیٛازِ رسول اللہ علیہ الصلوۃ والسلام چھُ فرماوان، "من سلك طريقا يلتمس فيه علما"، یُس سۄ وَتھ اختیار کَرِ یَتھ منٛز سُہ علم آسہِ ژھانٛڈان، "سهل الله له به طريقا إلى الجنة"، اللہ تعالیٰ بَنایہِ أمِس جنتٕچ وَتھ آسان۔ اَتہِ کیٛاہ وَننہٕ؟ "من سلك طريقا"، یُس سۄ علمٕچ وَتھ اختیار کَرِ۔ اَتہِ ما وَننہٕ یُس علمَس پَتہٕ چوٹی پٮ۪ٹھ ووت؟ تہِ آو نہٕ اَتہِ وَننہٕ۔ اَتہِ آو وَننہٕ یُس وَتھ اختیار کَرِ۔ یُس وَتھ اختیار کَرِ۔ گوٚو اَتٮ۪ن چھُ تَران فِکرِ، اِنسانَس پَزِ محنت کَرٕنۍ۔ اِنسان چھُ وَنان، ہے، چھُنہ کُنہِ ساتہٕ یہِ عربی پَرنہِ گژھان، یہِ گژھِ دۄن کلاسَن، پَتہٕ چھُ یہِ وَنان، اَتہِ نہ سا چھُنہٕ سَمٕجھ یِوان۔ ییٚلہِ یِہوٚے نفر چھُنہ جِم گژھان، یہِ کیٛاہ چھُ کَران؟ یہِ چھُ تُلان گۄڈٕ، تُلان یِم وزن، ہاں، پَتہٕ چھُ یہِ کَران کھولان، اچھا، یِم چھِ 10 کِلوٗ یورٕ، 10 کِلوٗ، یہِ چھُ وَنان، نہ، وٕنہِ ہٮ۪کہٕ بہٕ بیٚیہِ، چھُنہ، بَر سا یَتھ بیٚیہِ 10 کِلوٗ، بیٚیہِ۔ پَتہٕ چھُ، ہاں، پَتہٕ چھُ أمِس کیٛاہ گژھان؟ ییٚتٮ۪ن أمِس باسہِ نہ کہِ مےٚ نہ چھَنہٕ وۄنۍ ہٮ۪کَتھ، پَتہٕ چھُ اَتٮ۪ن وَنان، نہ، یُتُے بٔرِو۔ گوٚو یہِ چھُنہ گۄڈٕ سورُے ٹرٛاے کَران، ہُتھ چھُنہٕ یہِ، ہُتھ چھُ وَنان یہِ، "فاتقوا الله ما استطعتم"، ہے رۄبَس کھوٗژِو یوٗتاہ استطاعت چھُو۔ جِمَس منٛز تہِ چھُ یہِ وَنان یِہوٚے، "فاتقوا الله ما استطعتم"، لیکن تَتٮ۪ن چھُ یہِ گۄڈٕ کوٗشِش، ہُتٮ۪ن چھُ یہِ گۄڈٕنٮ۪تھٕے ہٮ۪مَتھ، گوٚو یہِ چھُنہٕ آسان کَرُن کینٛہہ۔ گوٚو أسۍ چھِ کیٛاہ لاگان؟ دُنیہکِس بارس منٛز چھِ أسۍ چالٲکی لاگان، لیکن دیٖن کِس بارس منٛز چھِ أسۍ مٕڈ لاگان۔ یہِ چھُنہٕ کرُن کینٛہہ، بلکہِ أکِس اِنسانس چھِ پوٗرٕ پنٕنۍ، یعنی، محنت صرف۔ تُہۍ ما چھِو گۄڈٕنِکۍ یِم اِنسان، یا أسۍ ما چھِ گۄڈٕنِکۍ اِنسان یِمو عربی ہیوٚچھ؟ کۭتہو غیر عربو ہیوٚچھ عربی؟ یِمو تہِ دیٖنس چھِنہ خدمت کٔرمٕژ، اکثر چھِ غیر عرب ٲسمٕتۍ۔ چھِنہ امام بخاری، امام مسلم، امام ابو داؤد، امام ترمذی، امام نسائی، امام ابن ماجہ، یِم کتِکۍ چھِ؟ یِم چھِ عربٕکۍ، یِم چھِ عجمٕکۍ۔ چھِنہ یِمو چھِ، تُہۍ وٕچھِو یِمو کیٛاہ کٔر، یِمو کوٗتاہ خدمت کٔر۔ امہِ علاوٕ وٕچھِو تُہۍ، گوٚو ٹھیٖک، أسۍ چھِنہٕ گۄڈٕنِکۍ نفر کینٛہہ یِمو عربی ہیوٚچھ، یِمو محنت کٔر، یِم علم حٲصِل کران چھِ۔ اکھ اِنسان چھُ وَنان، "ہے، شاید چھُس بہٕ گۄڈٕنیُکُے، اَمہِ برونٛٹھ چھُنہٕ یہِ گوٚمتُے زانٛہہ۔" أکِس اِنسانَس چھِ محنت کَرٕنۍ۔ اور بیٚیہِ چھُ أکِس اِنسانَس کَنسِسٹَنٹ روزُن، لگاتار اکھ عمل کَرٕنۍ۔ بہٕ اوسُس راتھ وَنان یِمَن، أسۍ اوس أکِس جایہِ درس، مثال کے طور پر برٛش چھِنہ کَران اکھ اِنسان دۄہَے، چھُنہ کَران دَنٛدَن؟ کوٗتاہ، کۭتِس کالَس؟ 2 مِنٹَن۔ رٮ۪تَس منٛز کۭتیَن مِنٹَن کَرِ یہِ تیٚلہِ؟ اگر صُبحٲے تہِ آسہِ کَران، شامَس تہِ، گٔے 2 2 گٔے 4، 3 4s are گوٚو 12، گوٚو نا 120 مِنٹَن۔ کانٛہہ وَنہِ، بہٕ کَرٕ اَکے ساتہٕ 120 مِنٹَن برٛش اَکے دۄہ رٮ۪تَس پٮ۪ٹھ۔ أمِس کیٛاہ وۄتھِ رٮ۪تَس پوٚتُس چٲنٛٹِس؟ مُشُک وۄتھِ نا أمِس؟ بیٚیہِ گژھنَس دَنٛد تہِ خراب۔ یہِ ما وَنہِ ہے، مےٚ کَریو برٛش اَکے ساتہٕ، اَتہِ نَے گوٚوُے نہٕ کینٛہہ حٲصِل۔ لیکن اگر یِہوٚے یہِ وۄنۍ بٲگراے 3 دۄہَن پٮ۪ٹھ، أمِس روزَن دَنٛد ٹھیٖک۔ یِتھَے پٲٹھۍ جِم چھُ یہِ گژھان، دۄہَس کۭتِس کالَس چھُ گژھان؟ گٲنٛٹَس۔ اگر یہِ وَنہِ، بہٕ ہسا کَرٕ 30 گٲنٛٹَن اَکے ساتہٕ جِم اور پَتہٕ گژھٕ نہٕ بہٕ رٮ۪تَس، أمِس بَنَن نہٕ مسلز؟ ما بَننَس؟ ییٚلہِ یہِ دۄہَے دۄہَے چھُ کَران، أڑ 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 چھُ کَران، أمِس کیٛاہ بَنان چھُ؟ بایسٮ۪پٕس تہِ چھِس بَنان، ٹرٛایسٮ۪پٕس تہِ چھِس بَنان، چھِنہ بَنان؟ شولڈٲرٕس تہِ، وِنٛگٕس۔ گۄڈٕ چھِ اَڑٮ۪ن بَچَن کیٛاہ آسان؟ تِمَن چھُ گۄڈٕنِکے دۄہ نیران وِنٛگٕس یَپٲرۍ۔ یُتھُے تِم جِم گژھان نا جِم، تِم چھِ گۄڈٕنِکے دۄہ کِتھ پٲٹھۍ لاگان پَکُن؟ چھِنہ لاگان؟ ٹھیٖک چھا؟ تِمَن ؤنِو کٲم کٔرِو، ہے، اَسہِ کَتہِ بَنی کَرنہِ، یہِ چھِ، اَتھ گژھِ یہِ کیٛاہ؟ شیپ گژھِ اَتھ خراب۔ چھِنہ اَتھ کَتھ، یہِ کَتھ لٔگ؟ اَمہِ کھۄتہٕ چھُ مٔزوٗر یُس کَران چھُ، دٔسِل کٲم یُس کَران چھُ، سُہ چھُ تُہٕنٛدِ کھۄتہٕ، چھُنہ؟ سُہ چھُ پونٛسہٕ تہِ زینان، بیٚیہِ چھِنہٕ تٔمِس شیپ تہِ ڈَلان اَتھ۔ اس لیے تَتھ چھِ وَنان اَصٕل ماز۔ آوا سَمٕجھ؟ یہِ چھُ آسان سٹیٖرایڈو ذٔریعہٕ۔ پَتہٕ ییٚلہِ یہِ سٹیٖرایڈٕس تہِ اَتہِ کھیٚیہِ، پَتہٕ چھِس گژھان، اللہ تعالیٰ بَچٲوِن، گژھان بۄکہٕ وَچَن پٮ۪ٹھ تہِ اَثر اور باقٕے تہِ۔ أمِس کیٛاہ چھُ آسان تَلہٕ ہاوُن؟ ہے، بہٕ ہسا، بہٕ چھُس جِم گژھان۔ گوٚو غرض چھُ، اَسہِ کیٛاہ توٚر فِکرِ؟ کَنسِسٹَنسی، یعنی اگر اَکھ اِنسان لۄکٕٹ لۄکٕٹ عمل کَرِ، لیکن کَنسِسٹَنٹلی کَرِ، لگاتار کَرِ۔ رسول اللہ علیہ الصلوۃ والسلام فرموو، اللہ تعالیٰ ہَس چھُ یہِ پَسنٛد کہِ اَکھ اِنسان کَرِ لگاتار عمل، اگرچہِ قلیٖلٕے آسہِ۔ تۄہہِ سمجھ؟ اگر اکھ انسان رٹہِ، بہٕ ہسا آسہٕ پران ترٛےٚ رکعت تہجد مثال کے طور پر، ترٛے رکعت پٔرۍ تہٕ لگاتار، یِہوٚے چھُ رۄبس پسنٛد، امہِ کھۄتہٕ کہِ یہِ پرِ 11 رکعت اکے دۄہ، پتہٕ پرِ نہٕ یہِ وُمرِ۔ آوا تۄہہِ سمجھ؟ گوٚو اس لیے أکِس انسانس چھِ یعنی پنٕنۍ کیٛاہ محنت، توانٲیی صرف کرٕنۍ مقصدس تام واتنہٕ خٲطرٕ۔ کٔژِم اوس یہِ؟ 18ہِم فٲیدٕ۔ اور 19ہِم فٲیدٕ چھُ تران فِکرِ، سُہ گوٚو فیہ فضیلۃ الصدق۔ اتھ منٛز چھِ صدقٕچ فضیلت۔ صدق گوٚو سچٲیی، پٔزیور آسُن۔ آوا سمجھ؟ اور امیُک تھوٚد منزل چھُ اَسہِ تران فِکرِ۔ کیٛازِ أمِس شخصس کِتھ پٲٹھۍ مِلیو نجات؟ یہِ اوس پٔزیور۔ یہِ آو نہٕ سیوٚدُے معلوٗمٕے یوت کرنہٕ خٲطرٕ، بلکہِ أمۍ کٔر پتہٕ عمل تہِ اتھ مُطٲبِق۔ کٔرٕن نا؟ اَسہِ منٛز کۭتیٛاہ نفر چھِ آسان، یِم عالمس نِش گژھان چھِ، "اے، اَسہِ بنٲیِو تہٕ سیلبس دیٖتو حظ، أسۍ کیٛاہ کرو؟" سیلبس چھُ سُہ دِوان، پتہٕ چھُ آسان سُہ تاکھچس پٮ۪ٹھ، پتہٕ چھُنہٕ تَمہِ پتہٕ عمل تتھ پٮ۪ٹھ کران، ونان، "مےٚ گوٚو سورُے حٲصِل۔" آوا سمجھ؟ گۄڈٕ چھِ وَنان، یہِ کِتھ کٔنۍ کَرو علم حٲصِل؟ پَتہٕ ییٚلہِ سُہ وَتھ وَنٮ۪س، پَتہٕ نہٕ پَکان تَتھ پٮ۪ٹھ، پَتہٕ ییٚلہِ 2 ؤری گژھن، پَتہٕ وَنان، اَتہِ گوٚوُے نہٕ کینٛہہ حٲصِل۔ آوا سمجھ؟ مطلب، بہٕ چھُس نہ پَرناوان، مےٚ نِش ٲسۍ پَران کینٛہہ، مطلب، یہِ زانہِ أکِس، یہِ چھُ مےٚ سۭتۍ یہِ لٔڑکہٕ، عُبید، تھوٚد تھوٚد حظ، یُس تۄہہِ یِوان چھُ بوزنہٕ، گاگَل لٲگِتھ۔ تہٕ یِہِنٛدِ علاقہٕ چھُ بیٛاکھ تابِش، سُہ چھُ پَرناوان یِمَن اَتہِ، بلوغ المرام اوس سُہ پَرناوان یِمَن مسجدِ منٛز۔ اور بیٚیہِ پَرناوان چھِ آز تِمَن ترجمہٕ قرآنُک اور باقٕے تہِ۔ سُہ چھُ آز عربی کِتاب پَران، ابن القیم صٲبٕنۍ اور باقٕے۔ تٔمۍ پوٚر مے نِش، مطلب، عربِک پوٚر تٔمۍ مےٚ نِش اور باقٕے تہِ بیٚیہِ کینٛہہ چیٖز۔ چھُنہ اَتہِ اِنسان چھُ خۄش گژھان کہِ وٕچھان چھُ، یعنی ییٚمۍ مےٚ نِش پوٚر، یہِ چھُ وٕنکیٚس عربی کِتاب تہِ ہٮ۪کان اور بیٚیہِ تِم کُنہِ ساتہٕ خطرناک سوال کران، یَتھ نہٕ مےٚ جواب چھُ آسان پَتہ۔ چھُنہ؟ گوٚو تِمو پوٚر نا؟ گوٚو پوٚرُکھ نا؟ اور کینٛہہ چھِ تِم، یِم تِمنٕے سۭتۍ ٲسۍ پَران، تِمو پوٚر رٮ۪تَس کھنٛڈَس، ڈۄڈَس رٮ۪تَس خٲطرٕ، اَتہِ ٲسۍ نہٕ گژھان حٲصلٕے کینٛہہ، درٛاے تِم۔ لیکن ہُمَن گوٚو نا حٲصِل؟ یِتھَے پٲٹھۍ چھُ بیٛاکھ، تُہۍ ؤنِو، ہے، أسۍ پَرو دیٖنی علم تہٕ پَتہٕ گژھو أسۍ دُنیا نِش شاید پَتھ۔ مےٚ نِش چھُ بیٛاکھ پَران، ہُہ تحلیٖم، ڈاکٹر تحلیٖم۔ تٔمۍ کوٚر کیٛاہ؟ سُہ اوس مےٚ نِش پَران 11th پٮ۪ٹھ۔ تٔمۍ کوٚر پوٚتُس یہِ حظ یہِ نیٖٹ تہِ کوٚر تٔمۍ کالِفاے۔ وۄنۍ مۄکلو تٔمۍ یہِ کٔرِتھ، یہِ حظ یہِ MBBS مۄکلو تٔمۍ، تٔمِس چھِ اِنٹرنشِپ چَلان، سُہ کَرِ وۄنۍ ماسٹٲرٕز۔ اور سُہ چھُ مےٚ نِش تَنہٕ پٮ۪ٹھ کیٛاہ یِوان؟ عربِک پوٚر تٔمۍ دروس اللغت العربیہ ترٛےٚ، پَتہٕ الفیہ چھُ آز پَران سُہ، اور اَمہِ علاوٕ عمدۃ الاحکام اور باقٕے کینٛہہ چیٖز، اور آن لاین تہِ باقٕے چیٖز فالو کَران۔ تٔمِس تہِ چھُ سُہ پَران اَصٕل پٲٹھۍ۔ اللہ تعالیٰ کٔرِنۍ تِمَن سارنٕے برکت اور اَسہِ تہِ کٔرِنۍ اللہ تعالیٰ علمَس منٛز برکت اور بیٚیہِ دِنۍ تَتھ پٮ۪ٹھ عمل کَرنُک توفیٖق۔ غرض چھُ کہِ کَنسِسٹَنسی ییٚلہِ تِمو ہٲو، تِمَن گوٚو کانٛہہ چیٖز حٲصِل۔ اور ہورٕ گوٚو نہٕ دُنیاہَس سۭتۍ تہِ کانٛہہ، چھُنہ سانٮ۪ن پیرَنٹسَن تہِ کُنہِ ساتہٕ گژھان، ہے خبر اگر مےٚ یہِ درسگاہ ترٛوو، تٔمۍ سٕنٛدۍ پیرَنٹٕس چھِ واریاہ اَصٕل، رۄب کٔرِنۍ تِمَن تہِ برکت۔ تِم ٲسۍ وَنان مے، وَنان ٲسۍ، أمِس حظ ؤنۍزیو وۄنۍ تھوڑا ایٚگزامَس خٲطرٕ تہِ تیٲری کَرٕنۍ۔ سُہ اوس مگر محنت کَران، اَصٕل محنت، بیٚیہِ قٲبِل بَچہٕ ہا۔ آو سمجھ؟ اللہ تعالیٰ کٔرِن تِمن سارنٕے برکت عطا، اَسہِ تہِ کٔرِن برکت عطا، سانٮ۪ن گۄنہَن کٔرِن اللہ تعالیٰ مغفرت۔ وۄنۍ غرض چھُ کہِ صدق، یعنی پٔزیور، یعنی پَزر۔ اکھ اِنسان أنٛدرٕ تہِ تی آسُن، یہِ کیٛاہ ییٚمِس نیٚبرٕ آسہِ۔ آو سمجھ؟ أمِس شخصس اوس پَزر، اوس نہ یا وَننہٕ خٲطرٕ مےٚ ؤنِو حظ بہٕ کِتھ کٔنۍ کَرٕ، مےٚ گژھِ ہا توبہٕ قبوٗل، پَتہٕ کوٚر أمۍ پٔزی پٲٹھۍ توبہٕ، پَتہٕ کٔرۍ أمۍ تِم سٹیپس، کٔرۍ نہ اختیار۔ اَتہِ چھِ تَران فِکرِ کہِ پٔزیور آسنٕچ فضیلت کیٛاہ چھِ؟ صدق۔ آو سمجھ؟ گوٚو یہِ کٔژِم اوس؟ 21ہِم۔ اَمہِ پَتہٕ گوٚو 20ہِم، سُہ گوٚو وحی اللہ الی الجماد۔ وَنان اللہ تعالیٰ چھُ وحی کران یِمن نان لِوِنٛگ تھِنٛگسن کُن تہِ۔ رۄبن کیٛاہ، اَتھ منٛز کیٛاہ آو؟ فَأَوْحَى اللَّهُ۔ اللہ تعالیٰ ہن کٔر وحی یَتھ زٔمیٖنَس کُن کہِ ژٕ گژھ تنٛگ، ہُتھ زٔمیٖنَس کُن کٔرٕن وحی کہِ ژٕ کیٛاہ گژھ، ژٕ گژھ دوٗر۔ گوٚو یہِ کیٛاہ چھُ؟ یعنی اللہ تعالیٰ چھُ ہیٚکہِ کُنہِ تہِ حُکُم دِتھ۔ اللہ تعالیٰ چھُ، یعنی قُدرت، طاقت، سُہ دی کُنہِ تہِ حُکُم۔ آو سمجھ؟ اَسہِ باسان تِم، یِم چھِ نان لِوِنٛگ، لیکن رۄبن کوٚر نا تخلیٖق قلم، پتہٕ دیُتنس حُکُم کہِ لیکھ سا۔ قلمن ووٚن، بہٕ کیٛاہ لیکھٕ؟ فرمووُس، یہِ کینٛژھا گژھن وول چھُ قیامتس تام، یا یہِ کینٛژھا گوٚو اور یہِ کینٛژھا گژھِ۔ چھُنہ قلمن لیوٚکھ نا سُہ؟ اس لیے رۄب چھُ حُکُم کمن دِوان؟ اذا زلزلت الارض زلزالها واخرجت الارض اثقالها وقال الانسان يومئذ تحدث اخبارها بان ربك اوحى لها۔ آو سمجھ؟ رۄبن ہسا دیُت اتھ حُکُم، رۄبن کٔر اتھ کُن یعنی وحی کہِ وۄتھ دِ سا ژٕ خبر۔ وۄنۍ چھِ تران فِکرِ کہِ اللہ تعالیٰ یتھ حُکُم دی، یتھ الہام ترٛاوِ، تہٕ سُہ چھُ، اللہ تعالیٰ چھُ علی کل شیء قدیر۔ چاہے تِم اَسہِ نِش نان لِوِنٛگ تہِ ٲسۍ۔ آو سمجھ؟ یہِ کٔژِم اوس؟ 20ہِم۔ اور 21ہِم چھُ تران فِکرِ، سُہ گوٚو الاعمال بالخواتیم۔ اعمالن ہُنٛد دارمدار چھُ کتھ پٮ۪ٹھ؟ اکھ نیتس پٮ۪ٹھ تہِ اور بیٚیہِ خاتمس پٮ۪ٹھ تہِ۔ ژےٚ کتھ پٮ۪ٹھ گژھِ اینڈ؟ توے فرمو رۄبن، "ولا تموتن الا وانتم"، تۄہہِ گوٚژھوٕ نہٕ موت یُن، مگر تُہۍ گٔژھِو تَمہِ ساتہٕ کیٛاہ آسٕنۍ؟ مُسلمان۔ اس لیے موت گوٚژھ أکِس اِنسانَس اِسلامَس پٮ۪ٹھ یُن۔ تیٚلے یِیَس موت اِسلامَس پٮ۪ٹھ، ییٚلہِ یہِ زندگی گُزارِ اِسلامَس پٮ۪ٹھ۔ کیٛازِ ییٚلہِ أسۍ پَکو نا پَنٕنۍ زندگی گُزارو کَتھ پٮ۪ٹھ؟ اِسلامَس پٮ۪ٹھ۔ تیٚلے ییٚلہِ اَسہِ موت یِیہِ، أسۍ کَتھ پٮ۪ٹھ آسو تَمہِ ساتہٕ؟ اِسلامَس پٮ۪ٹھ۔ نَتہٕ اگر أسۍ نافرمٲنیَن پٮ۪ٹھ زندگی گُزارو، اَسہِ کیٛاہ اُمید چھِ کہِ اَسہِ یی موت پوٚتُس اِسلامَس پٮ۪ٹھ؟ گوٚو تَوَے چھُ ابن کثیر صٲب چھُ اَتھ یِہوٚے تفسیٖر کران کہِ تُہۍ گُزٲرِو زندگی اِسلامَس پٮ۪ٹھ تاکہِ موت تہِ یِیَو أتھۍ پٮ۪ٹھ۔ اس لیے اِسلامَس پٮ۪ٹھ عمل کرٕنۍ چھِ 24/7، اَتھ چھَنہٕ کانٛہہ چھُٹی، آتھوارِ دۄہ چھَنہٕ اَتھ چھُٹی آسان کینٛہہ۔ آو سمجھ؟ یہِ چھُ 24/7 أکِس اِنسانَس، پوٗرٕ زندگی أکِس اِنسانَس اِسلامَس پٮ۪ٹھ عمل کرٕنۍ، کیٛازِ اعمالَن ہُنٛد دارمدار چھُ کَتھ پٮ۪ٹھ؟ خاتمَس پٮ۪ٹھ۔ گوٚو تَوَے اوس سانٮ۪ن سلفَن آسان کیٛاہ؟ صحابَن، تابعیٖن، اتباع تابعیٖن، تِمَن اوس خوف آسان کہِ اَسہِ گوٚژھ کیٛاہ؟ خاتمہٕ گوٚژھ اَسہِ رٕژرَس پٮ۪ٹھ گژھُن۔ یعنی تِم ٲسۍ خاتمہ بالسوء، یعنی بُرٕ خاتمہٕ گژھنَس ٲسۍ تِم زبردست کھوژان، تِم ٲسۍ زبردست تَتھ پٮ۪ٹھ وَدان، تِم ٲسۍ وَنان، خبر اَسہِ کَتھ پٮ۪ٹھ گژھِ خاتمہٕ۔ آوا سمجھ؟ گوٚو یہِ گژھِ أکِس اِنسانَس، گوٚو خاتمُک چھُ تھاوُن فِکِر۔ اگر أسۍ یَژھان چھِ اَسہِ گوٚژھ رُت خاتمہٕ گژھُن، تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ چھُ رٕتِس طریٖقَس پٮ۪ٹھ أکِس اِنسانَس زندگی گُزارٕنۍ۔ گوٚو یہِ گوٚو کٔژِم اوس یہِ؟ 21ہِم۔ اور 22ہِم فٲیدٕ چھُ تَران فِکرِ، سُہ گوٚو تعلیم الناس بأحسن الأساليب، لُکھ ہیٚچھناوٕنۍ بہتریٖن طریٖقَس منٛز۔ یُس یہِ عالم اوس، تٔمۍ کیٛاہ ہیٚچھنوو یہِ؟ اَصٕل پٲٹھۍ ووٚنُس، آ، توبہٕ گژھِ قبوٗل، کیٛازِ ژےٚ کُس گژھی تَتھ منٛز حٲیِل، ژٕ کر سا یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چیٖز۔ گوٚو عالم یُس چھُ آسان، تٔمِس کیٛاہ چھُ؟ یعنی یہِ لُکَن ہیٚچھناوٕنۍ پَزِ کِتھ پٲٹھۍ؟ بہتریٖن طریٖقَس منٛز، بہتریٖن اُسلوٗبَس منٛز۔ آ سمجھ؟ گوٚو اس لیے یِتھ پٲٹھۍ رسول اللہ علیہ الصلوۃ والسلام ٲسۍ ہیٚچھناوان۔ جناب، ووٚن نا مےٚ اوٚتام تۄہہِ اَکھ قٕصہٕ، صحابَن ٲسۍ نا کُنہِ ساتہٕ تہِ وَنان، فرماوان ٲسۍ، کیٛاہ بہٕ دِمو تۄہہِ خبر کہِ فلٲنۍ شخص کُس چھُ؟ چھا ٲسۍ یعنی راغب تِمَن کران۔ اور وَنان ٲسِکھ، ہے، شےٚ، یعنی ستھ شخص ہسا چھِ تِم، یِمن اللہ تعالیٰ، یعنی قیامتُک دۄہ سایس تل جاے دی، یُس اللہ تعالیٰ ہن بنوومُت آسہِ سایہِ، تتھ تل دِیَکھ، یا کینٛہہ چھِ وَنان عرشہِ کِس سایس تل دِیَکھ جاے۔ چھُنہ اَمہِ سۭتۍ بڑان، یعنی أکِس اِنسانس رغبت، اچھا، یِم ستھ شخص کم چھِ؟ آوا سمجھ؟ پتہٕ چھِ أکِس اِنسانس رغبت بڑان۔ یِتھے پٲٹھۍ مثال کے طور پر مےٚ ووٚنوُ تۄہہِ گۄڈٕنیتھٕے، کیٛاہ ووٚنمُت؟ یہِ کتہِ کوٚر اَسہِ حٲصِل؟ یعنی مےٚ ووٚن تۄہہِ 22 فٲیدٕ۔ مثال کے طور پر مےٚ ووٚن تۄہہِ، أسۍ ہسا وَنو 22 فٲیدٕ۔ تُہۍ تہِ ٲسِو گٔنٛزراوان کہِ یہِ کر ترٛاوِ اَسہِ یَلہٕ۔ تہٕ أسۍ پَتہٕ وَنان، یُتھُے مےٚ ووٚن 21 ہسا روٗد، تۄہہِ کیٛاہ ووٚنوُ أنٛدٕرۍ کِنۍ؟ اچھا، وۄنۍ روٗد اَکوے۔ چھِنہ أسۍ وَنان کُنہِ ساتہٕ، گوٚو اس لیے اِنسانَس یُتھُے أسۍ وَنان چھِنہ 22 چھِ پَرٕنۍ، یا یوٗتاہ ٹایم ہسا لَگہِ، اِنسان چھُ روزان بَڑٕ مایِنٛڈ بَنٲوِتھ۔ چھُنہ جُمعہ دۄہ کُنہِ ساتہٕ گژھان، اگر مولوی صٲبَس سٕژَن چھِ ہوکُن پَہَم ڈَلان، بَس، پَتہٕ کَتہِ چھِ لُکھ آسان کٔمۍ سُنٛد بوزان؟ أمۍ سُنٛد۔ اور پَتہٕ چھُ تِمَن روزان أمۍ سُنٛد ڈَر، چھُنہ؟ تِم آسہِ ہے وۄنۍ حظ مولوی صٲب ٹایمَسٕے پٮ۪ٹھ حظ کٔرۍ زِ ختم۔ گوٚو اس لیے تَوَے یِمَن چیٖزَن ہُنٛد چھُ آز تھاوُن کیٛاہ؟ یعنی ہمیشہِ خیال تھاوُن، شریعت چھُ اَسہِ یِہوٚے ہیٚچھناوان۔ تَوَے چھُس بہٕ کُنہِ ساتہٕ کیٛاہ کَران، اَکثر چھُنہ بہٕ دِوان، لۄکٕٹۍ یِم آسان، نوجوان آسان، درس یِمَن دِوان، تَوَے چھُ مےٚ کُنہِ ساتہٕ پٮ۪وان کیٛاہ کَرُن؟ یعنی کانٛہہ وَنہٕ بہٕ کانٛہہ تِژھ کَتھ، ییٚمہِ سۭتۍ تُہۍ کیٛاہ گٔژھِو، تھوڑا خۄش گٔژھِو یا باقٕے۔ کیٛازِ نَتہٕ چھِ کیٛاہ، أسۍ چھِ گۄڈٕنیٚتھٕے دیٖنہٕ نِش مُتنفرٕے۔ کانٛہہ حرام کٲری ہٕنٛز کَتھ کَرو نہٕ کینٛہہ، رٕژرٕے آسہِ تَتھ منٛز، لیکِن کُنہِ ساتہٕ چھِ یعنی سُہ پٮ۪وان، یہِ ماحول یُس چھُ آسان، سُہ کیٛاہ چھُ پٮ۪وان کَرُن؟ لایٹن، یعنی سُہ تھوڑا ہلکہٕ پٮ۪وان بَناوُن۔ کیٛازِ؟ تاکہِ تُہۍ بوٗزِو۔ نَتہٕ کھسیو تۄہہِ نِندٕر اور مےٚ چھُ پَتہٕ پَرُن کیٛاہ؟ لَبَن۔ چھُنہ پَرُن؟ گوٚو غرض چھُ، یعنی یِم چھِ اَسہِ فوائد تَران فِکرِ، یِم 22 فوائد۔ اَمہِ علاوٕ تہِ ہٮ۪کَن اَتھ منٛز ٲسِتھ، ہٮ۪کَن نہ ٲسِتھ، لیکِن ییٖژاہ ہَن چھِ اَتھ منٛز اَسہِ کٲفی۔ گوٚو بُنیٲدی یُس چھُنہ اَتھ منٛز اَسہِ تَران فِکرِ، سُہ گوٚو یُس اَسہِ تھوٚومُت اوس کہِ یعنی کیٛاہ؟ جرنی آف چینج۔ اَکھ اِنسان ہیٚکہِ پنٛنِس پانَس منٛز تبدیٖلی أنِتھ، خبر کۭژاہ غلطی تہِ ٲسِنَس گٔمٕژ۔ اگر اَسہِ آز تام خبر کۭژاہ غلطی گٔے، اَسہِ ہیوٚک نہٕ آز تام علم حٲصِل کٔرِتھ کِہیٖنۍ، یا أسۍ ٲسۍ رۄب سٕنٛز نافرمٲنی کران، وٕنکیٚس چھُ اَسہِ موقعہٕ کیٛاہ؟ وٕنکیٚس کرو أسۍ سٹارٹ۔ وٕنکیٚس کرو أسۍ سٹارٹ، ہا؟ انشاء اللہ تہِ ونو۔ رسول اللہ علیہ الصلوۃ والسلام فرمو، "احرص علی ما ینفعک واستعن باللہ"۔ ژٕ روز حریص تتھ پٮ۪ٹھ یُس ژےٚ نفع واتناون وول چیٖز آسی، اور بیٚیہِ ہٮ۪م مدد کٔمِس پتہٕ؟ رۄبس۔ گوٚو رۄب سُنٛد مدد تہِ چھُ ہیوٚن اور بیٚیہِ چھِ پانہٕ تہِ محنت کرٕنۍ۔ چھُنہ أکِس اِنسانَس چھِ پانہٕ پننہِ خٲطرٕ کیٛاہ محنت کرٕنۍ، آخرت پنُن سوارنہٕ خٲطرٕ محنت کرٕنۍ۔ اور بیٚیہِ ییٚلہِ تہِ چارو طرف انسٹیوٹس آسنو ییٚتہِ، چھِنہ علماء، مےٚ باسان ییٚتہِ چھِ واریاہ مدنی علماء۔ کۭتیٛاہ چھِ اَسہِ ییٚتہِ؟ ییٚتہِ ڈسٹرکس منٛز کۭتیٛاہ چھِ؟ اللہ تعالیٰ کٔرِنکھ برکت اور بیٚیہِ کٔرِنۍ زیادٕ زیادٕ پٲدٕ سٲرسٕے کٔشیٖرِ منٛز تہِ اور سٲرسٕے یِمن منٛز، اور بیٚیہِ ییٚتہِ تہِ چھِنہ، ییٚتہِ کٮ۪ن تہِ کٔرِنۍ اللہ تعالیٰ حفاظت۔ گوٚو یِمن نِش چھُنہ استفادہ کرُن۔ علماہن چھُنہ عزت کرُن، علماہن چھُنہ تعظیٖم کرُن۔ ساروی کھۄتہٕ بوٚڑ تعظیٖم چھُنہ کہِ تِمن نِش ہیٚچھو علم۔ چھُنہ ساروی کھۄتہٕ، نتہٕ ؤنِو تُہۍ، علماء آسان یِوان اور تُہۍ ٲسِو تَمہِ ساتہٕ کیٛاہ کران؟ ژلان، تُہۍ ٲسِو وَنان، "أسۍ نہ سا بوزو نہٕ۔" تہِ چھُنہٕ کرُن، سۄ گٔے تِمن بے قدری کرٕنۍ۔ آ سمجھ؟ گوٚو اس لیے تَوَے چھُ اللہ تعالیٰ کران چھُ، یعنی یِمن نعمت آسہِ، اللہ تعالیٰ چھُ تِمن خاص طور پر پرٛژھٕ گٲر کران، چھُنہ؟ تۄہہِ چھُو یِم کۭتیاہ، ییٚتہِ چھُ تۭرِ انسٹیوٹ، اللہ تعالیٰ کٔرِنۍ تِمن سارنٕے برکت عطا۔ گوٚو یِمن منٛز چھُ گژھُن۔ اور یِم بٔڑۍ آسان پنٕنۍ بچہِ سوزٕنۍ، یا گرس منٛز آسان لۄکٕٹۍ بچہِ بچی آسان، تِم سوزٕنۍ۔ اور ریسنٹلی یُس مےٚ ووٚنمُت تۄہہِ، اوترٕ اعلان تہِ کَرے أمِس حظ، ڈاکٹر ریاض احمد مدنی حفظہ اللہ، تِہُنٛد چھُنہ یہِ 10 منتھ کورس، تَتھ منٛز کٔرِو پَنُن پان درٕج۔ انٹینسِو کورس۔ تَتھ منٛز چھُنہ کَرُن، اگر نہٕ مثال کے طور پر یِمو آسہِ کینٛہہ فیٖس تہِ تَتھ تھوٚومُت، چھُنہ تھوٚومُت؟ اگر مثال کے طور پر اگر کانٛہہ تیُتھ بَچہِ آسہِ نہ، تٔمِس آسہِ یِہوٚے یوت ٹھوٚر بَنان کہِ فیٖس چھُنہٕ مےٚ کِہیٖنۍ۔ یعنی یِم کَرَن نہ، یِم چھِ اللہ تعالیٰ ہَن کوٚرمُت یِمَن، یِم چھِ نوٲزمٕتۍ اللہ تعالیٰ ہَن۔ اگر کانٛہہ آسان چھُنہ تیُتھ بَچہِ، یِم کَرَن تٔمِس یِتھَے پٲٹھۍ۔ مگر پَتہٕ گوٚژھ سُہ پَرُن، سُہ گوٚژھ نہٕ پَنٕنۍ سیٖٹ ضایع ژھٕنُن کٔرِتھ۔ اس لیے اَتھ چھِ محنت کَرٕنۍ۔ 10 رٮ۪تھ چھُنہٕ کانٛہہ بوٚڑ مسلہٕ۔ ییٚتہِ أسۍ زندگی دِوان چھِ پَرنَس سۭتۍ، چھِنہ دِوان؟ گریجویشن تام کۭتیٛاہ ؤری چھِو تُہۍ دِوان؟ 15 ؤری گٔے اَکھ تِم، ہا، اور بیٚیہِ گٔے پَتہٕ فٔسٹَس تام بیٚیہِ 3 ؤری، 18 ؤری چھِو تٔتھۍ سۭتۍ دِوان۔ چھُنہ؟ یہِ چھُ وَنان أسۍ، 10 رٮ۪تھ دِسا ژٕ اَسہِ، ژٕ گژھکھ پھُر پھُر کَرُن آسُن، عربی بولان اور سَمجھان اور قرآن سُنت ہٮ۪کَکھ ژٕ پوٚتُس تٔتھۍ لینٛگویج منٛز سَمجھِتھ، یِتھ پٲٹھۍ یہِ رۄبَن نازِل کوٚر اور یِتھ پٲٹھۍ رسول اللہ علیہ الصلوۃ والسلام فرموو۔ گوٚو أکِس اِنسانَس چھِ محنت کَرٕنۍ۔ اَکھ اِنسان ہیٚکہِ وٕنکیٚس تہِ، یعنی کانٛہہ تہِ وقت ٲسۍتَن، وٕنہِ تہِ چھُنہٕ ژیر گوٚمُت، وٕنکیٚس ہٮ۪کو أسۍ سٹارٹ کٔرِتھ، لیکن رِسک چھَنہٕ نِنۍ کینٛہہ۔ کانٛہہ وَنہِ بہٕ کَرٕ پَگہٕکہِ پٮ۪ٹھ، بہٕ کَرٕ کٲلۍ پٮ۪ٹھ، وٕنی چھُ أکِس اِنسانَس فٲصلہٕ کَرُن کہِ مےٚ ہسا چھُ کَرُن۔ کیٛازِ پَتہٕ چھُ أمِس شیطان یِوان، پَتہٕ چھُ أمِس آوریر لَگان تہٕ سُہ چھُنہٕ أمِس دِوان اوکُن گژھنہٕ۔ سُہ چھُنہٕ أمِس دِوان اوکُن گژھنہٕ۔ چھُنہ ٹھیٖک؟ انشاءاللہ۔ اس لیے اَتھ منٛز چھِ سانہِ خٲطرٕ نصیحت۔ اَتھ اوس مےٚ پٮ۪ٹھ کَنۍ تھوٚومُت ناو لیکھِتھ، اَتھ اوس تھوٚومُت مےٚ ناو العبر من قصة الرجل الذي قتل 100 نفر۔ یعنی اَتھ منٛز ہسا چھِ عبرت تَتھ قصس منٛز، ییٚمۍ ہسا 100 نفر ٲسۍ مٲرمٕتۍ، 100 شخص ٲسۍ مٲرمٕتۍ۔ اَمہِ منٛز وٕچھ اَسہِ 22 عبرت۔ تہٕ یہِ اوس اَسہِ، اللہ تعالیٰ ہَس منٛگو دُعا، اللہ تعالیٰ دِیِن سمجھنُک توفیٖق، اللہ تعالیٰ دِیِن عمل کرنُک توفیٖق۔ اللہ تعالیٰ ہَس منٛگو دُعا، اے اللہ، یِم تہِ گُزرے رۄبا، مغفرت کرُکھ عطا، جنت الفردوس کرُکھ عطا، نبی صلی اللہ علیہ وسلم ہٕنٛز شفاعت کرُکھ نصیٖب۔ رۄبا، اَسہِ تہِ کٔرۍ زِ تِہنٛز شفاعت نصیٖب۔ رۄبا، یِم تہِ یَتھ مجلس منٛز بٮ۪مار چھِ، رۄبا، شفا کرُکھ عطا، شفاء کامل کرُکھ عطا، شفاء عاجل کرُکھ عطا۔ رۄبا، یِم سانٮ۪ن گرن منٛز بٮ۪مار چھِ، تِمن تہِ بخش شفا۔ رۄبا، یِم ہسپتالن منٛز بٮ۪مار چھِ، تِمن بخش شفا۔ رۄبا، اَسہِ سارنٕے کر عافیت عطا۔ رۄبا، اَسہِ سارنٕے کر عافیت عطا۔ رۄبا، اَسہِ سارنٕے کر عافیت عطا۔ رۄبا، اَسہِ کر خٲر عطا۔ رۄبا، تمام شرو نِش تھاو محفوٗظ۔ رۄبا، اَسہِ دِ دیٖنِ اسلام سمجھنُک توفیٖق۔ اے اللہ، تَتھ پٮ۪ٹھ دِ عمل کرنُک توفیٖق۔ اے اللہ، باقین تام دِ واتناونُک توفیٖق۔ رۄبا، اَسہِ دِ پانہٕ دِ قرآن و سُنت سمجھنُک توفیٖق۔ رۄبا، اَسہِ کر مغفرت عطا۔ رۄبا، جنت الفردوس کر عطا۔ رۄبا، نبی صلی اللہ علیہ وسلم ہٕنٛز شفاعت کر عطا۔ رۄبا، مُسلمانن کر پنُن مدد عطا۔ رۄبا، پنٕنۍ نصرت کرُکھ عطا۔ رۄبا، یِم تہِ بُرٕ عادات اَسہِ چھِ، بُرٕ صفات چھِ اَسہِ منٛز گٔمٕتۍ پٲدٕ، رۄبا، تِمو سارنٕے نِش دِ اَسہِ نجات۔ رۄبا، اَسہِ منٛز کر رٕتۍ صفات پٲدٕ۔ رۄبا، اَسہِ دِ پٔزۍ پٲٹھۍ نبی صلی اللہ علیہ وسلم ہٕنٛز اتباع کرنُک توفیٖق۔ رۄبا، تِمن سۭتۍ دِ محبت کرنُک توفیٖق۔ رۄبا، صحابن سۭتۍ دِ محبت کرنُک توفیٖق۔ رۄبا، صحابن سۭتۍ دِ محبت کرنُک توفیٖق۔ رۄبا، اَسہِ کر تمام خٲر عطا۔ رۄبا، تمام شرو نِش تھاو محفوٗظ۔ رۄبا، سانٮ۪ن اولادن کر ہدایت عطا۔ رۄبا، سانٮ۪ن اولادن کر حفاظت عطا۔ رۄبا، یِم بے اولاد چھِ، اولادِ صالح کرُکھ عطا۔ رۄبا، اولادِ صالح کرُکھ عطا۔ رۄبا، یِم نکاح خٲطرٕ کوٗشِش کران چھِ، رۄبا، تِمن کر بہتریٖن جورٕ عطا۔ رۄبا، بہتریٖن جورٕ کرُکھ عطا۔ رۄبا، اَسہِ دِ قرآن و سُنت سمجھنُک توفیٖق، تَتھ پٮ۪ٹھ دِ عمل کرنُک توفیٖق۔ بیٚیہِ یُس یِمو یہِ پروگرام کوٚر یَتھ مسجدِ منٛز، رۄبا، تِمن کر خٲر عطا، اَتھ منٛز کرُکھ اخلاص عطا اور یہِ بناوُکھ جنتس منٛز دٲخل گژھنُک سبب۔ رۄبا، اَسہِ تہِ بنٲیزِ یہِ جنتس منٛز دٲخل گژھنُک سبب۔ رۄبا، یِم تھاوُکھ صحیح سلامت۔ رۄبا، یِمن دِ برونٛٹھ کُن تہِ یِتھی پروگرام کرنُک توفیٖق۔ آمین یا رب العالمین۔ أقول هذا وأستغفر الله لي ولكم.